گژھِ بوزُن۔ دوٚپُن، اگر یِمن موقعہٕ یی دِنہٕ، تِم پرن جنازٕ لاسہِ پٮ۪ٹھ تہِ نٮ۪ماز حض۔ درٛاے أسۍ وۄنۍ۔ پتہٕ کوٚت تام پرو تلبیہ أسۍ؟ آ، اصل سوال۔ میٖقات پٮ۪ٹھ ییٚمہِ ساتہٕ ژےٚ کوٚرُتھ لبیک اللہم عمرہ، گوٚو ژےٚ تلبیہ شروع حض۔ لبیک اللہم لبیک، لبیک لا شریک لک لبیک۔ مسجد حرام ییٚلہِ ژٕ ژاکھ، بس۔ مسجد حرام تک۔ کعبس پٮ۪ٹھ پیٚیہِ نظر تہٕ مۄکلیو کتھ۔ یہِ کتہِ چھُ دُعا؟ مگر اتھ کیٛاہ فرموو نبی کریٖمن؟ افضل دُعا۔ تُہۍ چھِو حض الفاظ وٕچھان؟ الفاظ کٔرۍ نبی کریم صٲبن استعمال، افضل الدعاء ما قلت انا والنبیون قبلی۔ بہتریٖن دُعا یُس مےٚ ووٚن تہٕ مےٚ برونٛٹھ انبیاء۔ مگر فرموو کیٛاہ؟ لا الہ الا اللہ۔ کیٛاہ گوٚو؟ چھُنہٕ کانٛہہ معبوٗد اللہ تعالیٰ ہس بغٲر، وحدہ لا شریک، سُہ چھُ یکتا، تس چھُنہٕ کانٛہہ شریٖک۔ لہ الملک، تٔمِس چھُ بادشاہت، ولہ الحمد، تٔمِس چھُ تعریٖف، وہو علی کل شیء قدیر۔ کتہِ چھُ دُعا؟ پتہٕ چھِ ونان علماء کہِ دراصل چھِ اتھ منٛز حکمت، ییٚلہِ اکھ انسان صرف رۄب سٕنٛز تعریٖف کرِ، صرف رۄب سٕنٛز، یہِ چھُ ژےٚ تہٕ مےٚ باسان کہِ وۄنۍ أمِس ونہٕ بہٕ ہُہ چیٖز، أمِس ونہٕ بہٕ یہِ چیٖز، أمِس روزِ یاد حض۔ رۄب سٕنٛز ییٚمہِ ساتہٕ ژٕ تعریٖف رۄب سٕنٛز کرکھ، تس سٕنٛدٮ۪ن تعریٖفن ژٕ محو گژھکھ، رۄب چھُ علیم بذات الصدور۔ تس چھُنہٕ پتہٕ ونُن مےٚ چھُ وۄنۍ باغس برکت ضوٚرتھ، مےٚ چھُ وۄنۍ شُرِس یہِ ضوٚرتھ، مےٚ چھُ ہُہ چیٖز ضوٚرتھ، مےٚ چھُ قرضہٕ معاف کرُن، مےٚ چھُ اولاد ضوٚرتھ، سُہ چھُ سٲری حاجات پوٗرٕ۔ اوے ووٚن مےٚ کہِ اَسہِ پَزِ نہٕ دیٖنَس منٛز قٲیِل کَرٕنۍ۔ زَنان مٲلِس چھُنہٕ عربی پٲٹھۍ دُعا یاد، کٲشِر پٲٹھۍ وَنٮ۪س۔ یُس اِنسان دِلہٕ منٛز دُعا آسہِ درٛامُت یا یہِ کَرِ رۄب سٕنٛز تعریٖف، اللہ تعالیٰ چھُ پانَے أمۍ سٕنٛدۍ حاجات۔ البتہ أسۍ چھِ جلد باز یا اَسہِ چھُ توٚت آسان کھیوٚمُت، اَسہِ چھُ باسان یہِ۔ پَتہٕ چھِ أسۍ وٕچھمٕتۍ پنٛنیو أچھو، حٲج آسان پَران دُعا نا، پَتہٕ یِوان اِنسان اَسہِ ہیوٚن یارٕ بیٚہہ ژھۄپہٕ کٔرِتھ پانَس۔ الحمد لله رب العالمين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. قال الله تبارك وتعالى: أعوذ بالله من الشيطان الرجيم. ولله على الناس حج البيت من استطاع إليه سبيلا. وقال النبي صلى الله عليه وسلم: من حج فلم يرفث ولم يفسق رجع كيوم ولدته أمه. وقال النبي صلى الله عليه وسلم: الحج المبرور ليس له جزاء إلا الجنة. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللہ تعالیٰ سٕنٛزِ بے شمار تعریٖف، ییٚمۍ رب العالمیٖنن أسۍ پننِس گرس منٛز أکِس نیک مقصدس تحت جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن پننہِ بارگاہہِ منٛز سون سمُن قبوٗل۔ اللہ تعالیٰ لیکھِن سٲنِس نامہ اعمالس منٛز یتھ جایہِ بِہُن اور حمد و ثنا پتہٕ ٲسِن درود و سلام بر ذاتِ خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ یِتھ پٲٹھۍ تۄہہِ پَے چھُو کہِ یہِ مجلس چھِ اَکہِ خاص مقصد خٲطرٕ آمٕژ منعقد کرنہٕ، سُہ گوٚو واریاہَن سانٮ۪ن مُسلمان بایَن چھُ آیندٕ دۄہَن منٛز رۄبہٕ سٕنٛدِ طرفہٕ ناد کہِ یِم کرن انشاءاللہ زیارت حرمین، اور یہِ سفر کامیاب بناونہٕ خٲطرٕ تہٕ سہل تہٕ آسان بناونہٕ خٲطرٕ چھِ مُختٔلِف جایَن ییٚمہِ قٕسمٕکۍ پروگرام گژھان۔ اور آز چھُ حلقۂ جمعیت اہل حدیث بٹروَن تہِ اَمہِ چیٖزُک اہتمام کوٚرمُت۔ اللہ تعالیٰ کٔرِن تِمن لوٗکن اَمیُک نعم البدل عطا۔ رب العالمین کٔرِنکھ جزائے خیر عطا، یِمو تُہنٛدِ خٲطرٕ یہِ کوٗشِش کٔر۔ اللہ تعالیٰ کٔرِن سٲنۍ یہِ سعی قبوٗل۔ مقصد چھُ ییٚتنَس سَمنُک اَکوے کہِ یُس حٲج صٲب انشاءاللہ زیارت حرمین خٲطرٕ گژھِ، أمۍ سُنٛد سفر گوٚژھ گژھُن سہل تہٕ آسان، اور أمۍ سُنٛد حج گوٚژھ آسُن تَتھ تعلیٖمہِ مُطابِق یُس اَسہِ ہیٚچھنو حضرت رسول کریم صلی اللہ علیہ وسلم۔ چونکہ أسۍ سٲری چھِ زانان کہِ نبی کریم صلی اللہ علیہ وسلم چھُ پننہِ زندگی مبارکس منٛز اکوے حج کوٚرمُت۔ کٔژ؟ اکھ حج۔ مگر اتھ حجس دوران فرمووُکھ، "خذوا عنی مناسککم۔" یِم صحابہٕ پننیو أچھو ٲسۍ وٕچھان کیٛاہ ٲسۍ پران تہٕ کیٛاہ ٲسۍ کران حضرت رسول کریم صلی اللہ علیہ وسلم۔ تِمو صحابو کوٚر من و عن اُمتس نِش سُہ بیان۔ اور یِہوٚے چھُ وجہ کہِ ییٚمہِ ساتہٕ أسۍ ژھانٛڈان چھِ رہبری تہٕ رہنمٲیی، کہِ اکھ مُسلمان کرِ ہا تٔتھۍ مُطابق پنُن حج، یِتھ پٲٹھۍ حج کوٚر حضرت رسول کریم صلی اللہ علیہ وسلم، أمِس چھِ سۄ تعلیٖم موٗجوٗد آسان، أمِس چھِ سۄ تعلیٖم میسر۔ البتہ یہِ چھَنہٕ گرِ بِہِتھ میلان کینٛہہ، بلکہِ اَمہِ خٲطرٕ چھِ اِنسانَس پٮ۪وان محنت کَرٕنۍ۔ اکھ حٲج ییٚمہِ ساتہٕ اَتھ بیت اللہ کِس سفرس نیرِ، أمِس گژھِ آسُن ذہنس منٛز اکھ چیٖز۔ نمبر 1 وَنہٕ بہٕ کہِ یہِ چھُ اللہ تعالیٰ سُنٛد أمِس اکھ عنایت تہٕ اکھ فضل، ییٚمۍ رب العالمیٖنن یہِ مُسلمان ژور۔ سعودی عرب چھُ دِوان غیر مُلکہٕ کٮ۪ن لوٗکن، ییٚتہِ مُسلمان، 1000 نفرس اکھ حٲج۔ یعنی سعودی عربس نٮ۪بر یِم تہِ مُسلمان بسان چھِ، 1000 چھِ دِوان اکھ سیٖٹ۔ گوٚو، یُس سون حٲج صٲب سِلیکٹ گوٚو، یہِ چھُ گوٚمُت 1000 منٛز اکھ۔ سمجھ چھا نا؟ یہِ کۭژاہ فضیلت چھِ؟ یہِ چھِنہٕ پونٛسَن ہُنٛد تگن گٔری کِہیٖنۍ، بلکہِ یہِ چھُ سورُے از طرفِ حضرت۔ نمبر 1 چھُ أکِس اِنسانَس اَتھ پٮ۪ٹھ شُکُر کَرُن کہِ پٔزۍ پٲٹھۍ ژورنَس بہٕ اللہ تعالیٰ ہَن پننہِ گَرٕ کہِ زیارت خٲطرٕ۔ دوٚیِم چیٖز، أمِس مُسلمانَس ییٚمہِ ساتہٕ یہِ اَتھ حجَس گژھِ، اللہ تعالیٰ ہَن بنوو أمۍ سٕنٛدِ خٲطرٕ زندگی منٛز اکھ موقعہٕ دِیَس رب العالمین، ییٚمہِ ساتہٕ یہِ مُسلمان پننٮ۪ن گۄناہَن ہیٚکہِ مغفرت کرنٲیِتھ۔ بیان کوٚر نبی کریم صلی اللہ علیہ وسلم، "الحج المبرور لیس لہ جزاء الا الجنہ۔" حج مبرور، حج مبرور کیٛاہ گوٚو؟ یُس اللہ تعالیٰ قبوٗل کرِ، "لیس لہ جزاء الا الجنہ۔" حج مبرورس چھُنہٕ جنتہٕ بغٲر کٕہٕنۍ جنت، سیوٚدُے کٲشِر پٲٹھۍ جنت۔ اور أمِس حٲج صٲبَس دی اللہ تعالیٰ یَتھ حجَس دوران سُہ موقعہٕ کَرٮ۪س نصیٖب، ییٚمہِ ساتہٕ یہِ میدانِ عرفاتَس منٛز آسہِ، رۄبہٕ سٕنٛدِس دربارَس منٛز عاجزی تہٕ انکسٲری کران۔ یہِ چھُ سُہ موقعہٕ، یہِ چھِ سۄ جاے، ییٚتٮ۪س اللہ تعالیٰ فرشتن پرٛژھان چھُ، حالانکہِ رب العالمین چھُ زانان۔ رب العالمین چھُ اَمہِ برونٛٹھ زانان، مگر تیٚلہِ تہِ چھُ رب العالمین فرشتن پرٛژھان، "میانیو فرشتو، یِم بندٕ کٲشِر پٲٹھۍ سۄ گداگری ہٕنٛدِ حالتس منٛز، ان کے بال بکھرے ہوئے ہیں، ان کا چہرہ گرد آلود ہے، یِم کیٛاہ کرنہِ آمٕتۍ؟" حالانکہ اللہ تعالیٰ چھِ پَے۔ فرشتہٕ چھِ وَنان، "اے رۄبا، یِم چھِ آمٕتۍ چون مغفرت طلب کرنہٕ خٲطرٕ۔" اللہ تعالیٰ چھُ پرٛژھان، "یِمو چھُسا بہٕ وُچھمُت؟ یِمن کِتھ پٲٹھۍ یی یَس تہٕ پَس کہِ اَسہِ کرِ اللہ تعالیٰ ییٚتنَس مغفرت؟" حالانکہ رۄب چھُ زانان۔ فرشتہٕ چھِ جواب دِوان، "اے رب العالمین، یِمو چھُکھ نہٕ وُنِس تام ژٕ وُچھمُت کِہیٖنۍ حظ۔" رب العالمین چھُ فرماوان، "ییٚمہِ ساتہٕ نہٕ بہٕ یِمو وُنہِ وُچھمُتُے چھُس، تیٚلہِ تہِ چھِ یِمن میٲنۍ ییٖژاہ اُمید۔ ییٚمہِ ساتہٕ یِم مےٚ وُچھن، تَمہِ ساتہٕ کیٛاہ آسہِ یِہُنٛد حال؟ میانیو فرشتو، گواہ روٗزِو، مےٚ ہسا کوٚر یِمن سارنٕے مغفرت۔" گوٚو، یِم چیٖز وٕچھِو تۄہہِ، نمبر 1، اللہ تعالیٰ سُنٛد چھُ یہِ مشیت، فضل، کہِ ییٚمۍ مُسلمان ساسو منٛز ژور کَمہِ خٲطرٕ؟ دوٚیِم چیٖز، اَمہِ پتہٕ چھُ أمِس اللہ تعالیٰ اَتھ حجس منٛز موقعہٕ دِوان کہِ یہِ ہیٚکہِ پننٮ۪ن گۄناہن، یہِ ہیٚکہِ اَتھ مُقابلہٕ جنت زیٖنِتھ۔ ترٛیٚیِم چیٖز، أمِس چھُ اللہ تعالیٰ سُہ موقعہٕ عنایت کران، ییٚمہِ ساتہٕ أمۍ سٕنٛدٮ۪ن سارنٕے گۄناہن معٲفی ہٕنٛز سرٹیفکیٹ میلان چھِ۔ مگر کہانی کا المناک پہلو یہ ہے، ییٚلہِ حٲج صٲب واپس یِوان، ییٚلہِ حٲج صٲب واپس یِوان، أمِس چھُنہٕ آسان خیال کہِ بہٕ کِتھ پٲٹھۍ چھُس، مےٚ کۄس حالت چھِ۔ فرموو نبی کریم صلی اللہ علیہ وسلم، "من حج"، ییٚمۍ اِنسانن حج کوٚر، "فلم یرفث"، ییٚمۍ اِنسانن نہٕ نہ بےہوٗدٕ کلام تہٕ نہ بےہوٗدٕ حرکت کٔر، "ولم یفسق"، ییٚمۍ نہٕ کُنہِ قٕسمُک لڑٲے جھگڑٕ کوٚر، کُنہِ قٕسمُک فسق فجوٗر کوٚر، "رجع کیوم ولدتہ امہ"، یِتھے پٲٹھۍ چھُ یہِ واپس یِوان پنُن گرٕ، زن چھُ آسان پننہِ ماجہِ زومُت۔ یُس ماجہِ زامُت آسان، تٔمِس چھا آسان کُنہِ قٕسمُک گۄناہ؟ تِتھے پٲٹھۍ چھُ یہِ اللہ تعالیٰ سُنٛد بندٕ گۄناہو نِش پاک تہٕ صاف گژھان۔ یُس اِنسان سفید پَلو لٲگِتھ آسہِ نہٕ حظ، سُہ کِتھ پٲٹھۍ پَکان وَتہِ؟ أمِس چیٖٹھِس سفید پَلو لٲگِتھ آسہِ، سُہ کِتھ پٲٹھۍ پَکان؟ سُہ چھُ پرٛٮ۪تھ کُنہِ چیٖزَس منٛز احتیاط کران، تِکیٛازِ اَتھ سفید پَلوَس چھُ داغ نیران۔ ییٚمِس کَلٲرڈ پَلو آسہِ لٲگِتھ، تٔمِس چھِ ہِشی کَتھا۔ مگر زندگی منٛز میلیو ژےٚ اکھ چانس، چٲنۍ کَلٲرڈ پَلو، یِم مَلٕدۍ پَلو ٲسۍ، یِم کٔرِتھ ژےٚ چینج کَتھ منٛز وۄنۍ؟ سفید پَلو۔ وۄنۍ ییٚمہِ ساتہٕ ژٕ واپس آکھ، رجع کیوم ولدته امه، یِتھَے پٲٹھۍ چھُ واپس یِوان، زَن چھُ آسان یہِ پننہِ ماجہِ زامُت، گۄناہو نِش پاک تہٕ صاف۔ مگر اکھ مُسلمان چھُ یہِ چیٖز نظر انداز کران۔ أمۍ سٕنٛدِ زندگی منٛز چھُ زٮ۪نہٕ پٮ۪ٹھَے مرنہٕ کِس دمس تام اکھ أمِس سُہ ژوٗر آسان، اکھ دُشمن آسان، یُس ہمیشہِ اتھ کوٗششہِ منٛز روزان کہ کس مرحلے میں میں اس کو اپنا بندہ بنا لوں۔ سُہ کُس گوٚو؟ شیطان۔ پرٛٮ۪تھ کُنہِ عبادتس منٛز چھُ أکِس مُسلمانس پتہٕ کُس؟ یہِ ژوٗر حض، شیطان۔ ییٚمہِ ساتہٕ یہِ شیطان وٕچھان چھُ، یا اوس 50، 60 ؤرین کران گۄناہ، أمِس نہ اوس نہ دیٖن یاد تہٕ نہ باقٕے چیٖز یاد۔ أمۍ ہا کوٚر أکِس مِنٹَس منٛز، أکِس دۄہَس میٲنِسٕے سٲرسٕے محنتَس کیٛاہ؟ ترٛووُن آب۔ مگر وہ کم ہمت نہیں ہے۔ یہِ دُشمن چھُنہٕ کم ہمت، دَپان، نہ، ابھی بھی میرے پاس چانس۔ وُنہِ تہِ چھُ مےٚ نِش موقعہٕ کہِ وُنہِ تہِ کرٕ بہٕ أمۍ سٕنٛز محنت ضایع۔ اور ہوتا کیا ہے؟ یِہوٚے چھُ وجہ کہِ ییٚمہِ ساتہٕ حٲج صٲب واپس یِوان، یہِ چھُ کٔشیٖرِ منٛز، بہٕ چھُس بٔشیٖر بسان، بہٕ چھُس نہٕ کُنہِ جایہِ بسان دوٗر، ییٚتہِ چھُ گوٚمُت۔ اگر کانٛہہ بُزرگ چھُنہ گژھان کانٛہہ غلطی کران، دَپان، أمۍ ما حج کوٚرمُت، وٕچھمُت چھُو حض؟ وٕچھمُت چھُوا؟ گوٚو، یہِ چھُ کٲشرِس ماحولَس منٛز اَکھ ٹرٛینڈ بَنیومُت کہِ حٲج صٲب ییٚلہِ اورٕ یِوان، أمِس چھُنہٕ نہ روزان پَتہٕ سُہ یہِ کانٛہہ سُہ تمیٖزٕے، اَما بہٕ کِتھ پٲٹھۍ آسہٕ؟ مےٚ چھُ سفید پَلو لٲگِتھ۔ یہِ چھُ تیٚلہِ تہِ بیٚہوان ژھۄٹَس پٮ۪ٹھ، یہِ چھُ تیٚلہِ تہِ بیٚہوان رَبہِ مٔنٛزۍ پَکان حض۔ یہِ کُس سُنٛد قصوٗر چھُ؟ أمِس پَنُن قصوٗر، مگر پننہِ انجامُک ذِمہٕ دار چھُ اِنسان پانَے۔ گوٚو، اگر ژےٚ اللہ تعالیٰ ہن یہِ تاج لوگنَے، اگر اللہ تعالیٰ ہن ژےٚ گۄناہن نِش پاک تہٕ صاف، وۄنۍ چھِ چٲنۍ ذِمہٕ دٲری کہِ ژٕ کِتھ پٲٹھۍ تھاوَکھ پَنُن پاک، پَنُن جسم، پَنُن پَلو تہٕ پَنُن نامۂ اعمال۔ اللہ تعالیٰ دِیِو توفیٖق، رب العالمین دِیِو توفیٖق کہِ تورٕ تہِ یِیِو تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ تۄہہِ پننہِ ماجہِ زایوٕ، اور اللہ تعالیٰ کٔرِن تُہُنٛد خٲتمہٕ تہِ اِسلامَس پٮ۪ٹھ، بیٚیہِ بچٲیِو شیطان سٕنٛدِ شرٕ نِش۔ یژھم اکھ وضاحت کرٕنۍ، اَمہِ پتہٕ یِمہٕ بہٕ اصلی موضوعس کُن۔ یتھ مجلس منٛز یُس حٲج صٲب، ییٚمِس نیرُن چھُ انشاءاللہ ییٚمہِ ؤری، حٲج چھِ دۄیہِ قٕسمٕکۍ آسان حض۔ اکھ قٕسم چھُ یِمن فلایٹ چھِ آسان سرینگرٕ پٮ۪ٹھٕ مکہ، یعنی جدہ۔ بیٛاکھ حٲج صٲب چھُ، ییٚمِس سرینگرٕ پٮ۪ٹھ چھِ فلایٹ آسان مدینہ۔ أکِس حٲج صٲبَس چھِ فلایٹ سرینگر ٹُو جدہ، کُنہِ جایہِ آسہِ تٔمِس پھَکھ کَرُن، مگر بیٛاکھ فلایٹ چھِ نیران سرینگر ٹُو مدینہ۔ یُس اِنسان سرینگر ٹُو جدہ فلایٹہِ منٛز آسہِ، شیڈول حساب، أمِس چھُ سانہِ طرفہٕ اکھ گۄڈٕنِچ رہنمٲیی یا گۄڈٕنِچ کتھ، ہدایتٕچ کتھ، سُہ گوٚو یہِ کہِ أمِس آسہِ جہازس کھسنہٕ برونٛٹھٕے احرام لاگُن۔ تی چھِ آسان۔ جہازس کھسنہٕ برونٛٹھ چھُ أمِس، تِکیازِ ییٚمہِ ساتہٕ یہِ سرینگرٕ جہازس کھسہِ، یا اگر جہازٕ کُنہِ جایہِ تھکھ تہِ کرِ، أڑِس گنٹس، گنٹس، أمِس دِنہٕ جہازٕ منٛز بۄن وسنہٕ، یا اگر یہِ وسہِ تہِ، یہِ آسہِ کُنہِ جایہِ ٹرانزٹ حسابس منٛز، أمِس یی نہٕ تَتِنَس موقعہٕ احرام لاگنس کِہیٖنۍ۔ گوٚو، أمِس چھُ مجبوٗرن جہازس کھسنہٕ برونٛٹھٕے احرام لاگُن، تِکیازِ أمِس چھُ کوٚت واتُن؟ جدہس۔ یُس مدینہ گژھِ، تٔمِس چھُنہٕ ضروٗری، سُہ گژھِ پننٮ۪ن پلون منٛز، نیرِ گرِ پٮ۪ٹھ، یہِ کھسہِ جہازس تہِ، تِکیازِ أمِس چھُ مدیٖنس منٛز 8 دۄہ یا 10 دۄہ گُزارُن۔ اَمہِ پتہٕ چھِ بنہِ أمۍ سُنٛد میٖقات ذوالحلیفہ۔ ییٚمہِ دۄہ یہِ بسہِ منٛز پتہٕ نیرِ مدیٖنہٕ پٮ۪ٹھٕ، أمِس چھُ پتہٕ ذوالحلیفس منٛز پنُن احرام۔ البتہ ییٚمِس فلایٹ آسہِ سرینگر ٹُو جدہ، أمِس چھُ جہازس کھسنہٕ برونٛٹھ احرام لاگُن۔ احرام کیٛاہ چھُ؟ احرام چھُ اکھ علامت۔ یِتھ پٲٹھۍ أسۍ سکوٗل چھِنہٕ سوزان بچہِ، کیٛاہ چھِ سوزان؟ اکھ سٹوڈنٹ کِتھ پٲٹھۍ یی پرٛزناونہٕ کہِ یہِ چھُ سٹوڈنٹ؟ ییٚلہِ أمِس کُنہِ سکوٗلٕچ وردی آسہِ لٲگِتھ۔ یہِ أمۍ سٕنٛدۍ یوٗنِفارم چھِ آیڈٮ۪نٹِفاے کران کہِ یہِ ہسا چھُ اکھ سٹوڈنٹ۔ اگر أسۍ کُنہِ ساتہٕ کٲنٛسہِ بچس لاگو، سُہ لاگہِ گرِ وَدُن، دَپہِ، "مےٚ تہِ دِیِو سا وردی حض۔" مگر وُنہِ چھُنہٕ یہِ درٕج کوٚرمُت۔ أمۍ سٕنٛز ویلیو چھِ، أمۍ سٕنٛز اَتھ وردی چھا ویلیو؟ أمۍ سٕنٛز وردی چھُنہٕ ویلیو۔ یِتھَے پٲٹھۍ چھُ أکِس حٲج صٲبَس، ییٚمہِ ساتہٕ یہِ جہازَس کھسان چھُ، یہِ چھُ احرام لاگان۔ اگرچہِ یہِ علامت چھِ کہِ یہِ حٲج صٲب چھُ أکِس خاص عبادتَس خٲطرٕ درٛامُت، مگر وُنہِ أمۍ سٕنٛدِس اَتھ احرامَس ویلیو چھُنہٕ۔ یہِ چھِ سِمپٕل اَکھ وردی۔ وٕنکیٚس چھِ یہِ سِمپٕل وردی۔ تِکیٛازِ یِتھ پٲٹھۍ أسۍ بَچہِ درٕج کران، درٕج کرنہٕ پتہٕ چھُ اَہنٛدِ وردی ویلیو بنان، تِتھَے پٲٹھۍ چھُ ییٚمہِ ساتہٕ یہِ حٲج صٲب تَتھ جایہِ واتہِ، ییٚتنَس أمِس یہِ وردی گژھِ آسٕنۍ لٲگِتھ، تَتنَس چھُ بنان أمۍ سٕنٛدِ وردی اَتھ ویلیو۔ سمجھ آوا؟ اَمیُک فٲیدٕ کیٛاہ چھُ؟ اَمیُک فٲیدٕ چھُ یہِ کہِ حٲج صٲب ییٚمہِ ساتہٕ سرینگرٕ پٮ۪ٹھٕ أمِس آسہِ، ییٚلہِ جہازَس کھوٚت، أمِس آسہِ احرام لٲگِتھ۔ أمِس لگہِ کُنہِ ساتہٕ تۭر، یہِ کھالہِ احرام کلس پٮ۪ٹھ۔ کھالہِ؟ یا یہِ دَپہِ، بہٕ ہسا لاگہٕ ٹوٗپۍ ہِش۔ یا أمِس آسہِ اوٚتَتھ تام کانٛہہ أنٛدرِم پَلو لٲگِتھ، کَچھہٕ آسٮ۪س لٲگِتھ یا انڈر ویئر آسٮ۪س لٲگِتھ، حرجہِ چھُنہٕ کینٛہہ۔ کیٛازِ؟ وُنہِ چھَنہٕ أمۍ سٕنٛدِ وردی ویلیو۔ وٕنکیٚس چھِ یہِ۔ أسۍ کیٛازِ چھِ لاگان جہازَس کھسنہٕ برونٛٹھٕے؟ تِکیٛازِ یُس سون ماحول چھُ، اَسہِ چھُنہٕ اَتھ وردی حٲل کِہیٖنۍ۔ اگر یہِ ہندوستان کِس کُنہِ تہِ سٹیٹُک آسہِ نا حٲجِس، تِمن چھُنہٕ پرابلم گژھان، تِم چھِ ٹرینہِ منٛز پَلو تہِ چھَلان حظ۔ تِم ہٮ۪کَن اَصٕل پٲٹھۍ پَنُن اَرینج، تِم ہٮ۪کَن لٲگِتھ سُہ تہہ بنٛد۔ مگر سٲنِس کٲشرِس چھُ گژھان مُشکِل۔ اَوَے چھِ أمِس وَنان کہِ ژٕ تھاو سا برونٛٹھٕے لٲگِتھ حظ۔ اَتھ وردی کر چھُ ویلیو بَنان؟ اَتھ وردی چھُ ویلیو بَنان ییٚمہِ ساتہٕ ژٕ میٖقاتَس پٮ۪ٹھ واتَکھ۔ چوٗنٛکہِ یُس مکۃ المکرمہ چھُ، ییٚمِس اِنسانَس قصد آسہِ، اِرادٕ آسہِ مکۃ المکرمہ گژھنُک، کَمہِ خٲطرٕ؟ حج یا عمرہ خٲطرٕ۔ أمِس چھُ رسول اللہ صلی اللہ علیہ وسلم مکس اراؤنڈ ژور جایہِ منتخب کٔرمٕتۍ۔ یِم جایہِ کٔرۍ منتخب رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، "ہن لہن"۔ یِم میٖقات، یِمن چھِ أسۍ وَنان کیٛاہ؟ میٖقات۔ یِمن میٖقات، یِم کٕمن خٲطرٕ چھِ؟ یِم اَتِکۍ بسکیٖندار، یِم اَتِکۍ، "ولمن اتی علیہن"، اَکھ چھِ تِمن لوٗکن خٲطرٕ یِم اَتِکۍ بسکیٖندار چھِ، "ولمن اتی علیہن"، بیٚیہِ یُس یِمو جایو کراس کرِ، "من غیر اہلہن"، یِم نہٕ اَتِکۍ روزن وٲلۍ، "ممن اراد الحج او العمرہ"۔ کٔمِس چھُ اَتِنَس احرام گنٛڈُن؟ یُس اَتھ یہِ کراس کرِ، اَتِکۍ لُکھ آسن نہٕ کینٛہہ، بلکہِ بیٚیہِ علاقٕکۍ آسن، کراس کرن یِہوٚے علاقہٕ۔ یِمن اگر حجُک یا عمرُک اِرادٕ آسہِ، توٚتَتھ تام چھُنہٕ یِمن اِجازت یہِ جاے کراس کرٕنۍ، یوٚتَتھ تام نہٕ یِم احرام لاگن۔ احرام لاگُن کیٛاہ گوٚو؟ احرام لاگُن گٔے نہٕ یہِ وردی کینٛہہ۔ احرام لاگُن گوٚو عبادتس منٛز دٲخل گژھنُک اعلان کرُن۔ سُہ کِتھ پٲٹھۍ چھِ أسۍ کران؟ ییٚلہِ أسۍ حٲج صٲب واتان چھُ جہازس منٛز قرن المنازل، آز چھُ تُہُنٛد میٖقات کُس؟ قرن المنازل۔ برٛونٛٹھمِس زمانس منٛز اوس برصغیر ہندوستان پاکستانُک میٖقات آسان یلملم، ییٚمہِ ساتہٕ حٲج ٲسۍ گژھان سمندری۔ مگر آز چھُ یہِ سون جہازٕ ڈایریکٹ باے ایَر گژھان، ایَرَس منٛز گژھان۔ یہِ چھُ قرن المنازلس سۭتۍ نیران، چھُ پاس کران، یُس طائفہٕ پٮ۪ٹھ چھُ پکان حظ۔ ریاض پٮ۪ٹھ چھُ یِوان دمام، ریاض، پتہٕ چھُ یِوان بُتھِ طائف، طائفہٕ پٮ۪ٹھ چھُ یہِ جہازٕ پکان حظ، تھوڑا ہٹ کے تہٕ مگر کراس چھُ یہِ کران قرن المنازل۔ گوٚو أزکِس زمانس منٛز چھُ سون میٖقات بنان کُس؟ قرن المنازل۔ برونٛٹھ کیٛاہ اوس؟ برونٛٹھ اوس یلملم۔ کر؟ ییٚلہِ سمندری جہازس منٛز ٲسۍ حٲج سفر کران۔ مگر آز چھُ سون میٖقات قرن المنازل۔ یہِ قرن المنازل، یہِ کر چھُ واتان حظ؟ اگر حٲج صٲبٕنۍ فلایٹ لینڈ کرِ، ییٚلہِ جہازٕ وسہِ، مثال کے طور پر یہِ وسہِ شامس 10 بجے، وسہِ جہازٕ جدہس منٛز، 2 گھنٹہٕ برونٛٹھ چھُ یِوان چون میٖقات۔ تھوس یاد؟ یہِ تھٲیزیو یاد۔ حالانکہ حج فلایٹہِ منٛز چھُ اعلان گژھان حظ۔ حج فلایٹہِ منٛز چھُ باضٲبطہٕ اعلان گژھان کہِ تُہُنٛد میٖقات ہسا ووت نزدیٖک، تُہۍ روٗزِو سا تیار۔ یُتھُے میٖقاتَس پٮ۪ٹھ ووت، چوٗنٛکہِ 2-3 مِنٹ برونٛٹھٕے چھِ پٮ۪وان تیٲری کَرٕنۍ، کوٚر اِنسانَن کیٛاہ؟ لبیک اللہم عمرہ۔ تِکیٛازِ حجہِ برونٛٹھ چھُ أمِس مُسلمانَس کَرُن کیٛاہ؟ عمرہ۔ تِکیٛازِ حجَس چھِ ترٛےٚ قٕسٕم۔ کٔژ قٕسٕم؟ حج تمتع، حج قران تہٕ حج افراد۔ حج تمتع کیٛاہ گوٚو؟ تمتع گوٚو، گۄڈٕ چھُ اِنسان کران یور گٔژھِتھ عمرہ، پتہٕ چھُ یہِ عمرہ کٔرِتھ پنُن پَلو لاگان اَصٕل پٲٹھۍ، پَتہٕ چھِ یہِ نارمل زندگی گُزاران۔ ییٚمہِ دۄہ ایامِ حج چھِ واتان، 8 ذی الحجہ، چھُ یہِ لاگان بیٚیہِ حجُک احرام۔ یُس أمۍ اَتھ پیٖریڈس عمرہس تہٕ حجس درمیان فٲیدٕ تُل، کیٛاہ تُلُن؟ تُلُن نا فٲیدٕ؟ أمِس چھِنہ نارمل زندگی گُزاران حظ، أمِس چھِ پَنٕنۍ پَلو، أمِس چھِنہٕ احرام چہِ پابندی کِہیٖنۍ حظ۔ اَتھ چھِ وَنان تمتع، فٲیدٕ تُلُن۔ اور اَتھ تمتع فٲیدٕ تُلنَس اگینسٹ چھُ یہِ پَتہٕ حجس منٛز اَکھ جانور ذبح کران۔ تَتھ چھِ أسۍ وَنان کٲشِرۍ پٲٹھۍ قۄربان، مگر سُہ چھُنہٕ سُہ قۄربان یُس أسۍ گرِ کران۔ سمجھ آو؟ کینٛہہ حٲج صٲب چھِ سوال کران، اگر حظ بہٕ مکس منٛز حجس دوران چھُس کران قۄربان، مےٚ چھُ گرِ تہِ پٮ۪وان قۄربان کرُن، چھِنہ کران واریاہ سوال، بہٕ کیٛازِ کرٕ دۄن جایَن؟ دراصل چھُ یہِ اَسہِ الفاظن ہُنٛد اشتراک۔ سُہ کیٛاہ گوٚو؟ أسۍ چھِ کٲشِرۍ پٲٹھۍ وَنان اَتھ چیٖزَس قۄربان، مگر شرعی طور اَتھ قۄربان چھُنہٕ ناو، شرعی طور اَتھ قۄربان چھُنہٕ ناو۔ یُس أسۍ عیٖذ دۄہ، بَجہِ عیٖذ دۄہ گَرِ چھِ جاناوار کران ذبح، اَتھ چھِ وَنان شرعی طور اضحیہ۔ کیٛاہ چھِ وَنان؟ اضحیہ۔ یہِ کَس چھِ دِنۍ؟ یہِ چھِ مالدارَس دِنۍ۔ یُس حٲج صٲب حجس دوران جانور کران ذبح، تَتھ چھِ وَنان أسۍ دمِ تمتع، یا وَنوس الہدی۔ کیٛاہ وَنوس؟ الہدی یا دمِ تمتع۔ یہِ کَتھ اگینسٹ چھُ پٮ۪وان دیُن أمِس؟ یُس أمۍ عمرہس تہٕ حجس دوران فٲیدٕ تُل مکس منٛز روٗزِتھ۔ نتہٕ اوس حٲج صٲبس کنٹِنیو عمرہس دوران تہٕ حجس دوران کتھ منٛز روزُن؟ حالتِ۔ یُس أمۍ فٲیدٕ تُل، اتھ اگینسٹ چھُ پٮ۪وان أمِس اکھ جانور۔ اگر أسۍ مثلاً تی مانہو حٲج صٲبُن، یہِ چھُ ہُتہِ کران قۄربان، ییٚتہِ تہِ کران، وۄنۍ اگر زٕ بٲژ گژھن حظ، اگر گرس منٛز یِم آسن، یِم کٔژ کرن جانور؟ اگر زٕ بٲژ گرس منٛز، یِم کٔژ کرن جانور؟ کران اَکُے حظ۔ ہُتہِ کیٛازِ چھُ پٮ۪وان دۄن بٲژن زٕ کرٕنۍ؟ اگر اَکی گرٕکۍ پانٛژھ آسن، پانٛژن چھِ کران پانٛژھ جانور۔ گوٚو، اَسہِ چھُ تھوٚومُت یاد، ہۄتھ تہِ ٲسۍ وَنان قۄربان، یَتھ تہِ وَنان قۄربان۔ اَتھ چھُ سون ناو لفظ پیوٚمُت قۄربان، مگر حقیٖقتاً یَتھ چھِ أسۍ وَنان اضحیہ، ہۄتھ چھِ أسۍ وَنان دمِ تمتع یا الہدی۔ سمجھ آوا؟ کہِ یہِ چھُ واریاہَن جایَن سوال پَتہٕ گژھان، ہے، مےٚ حظ کوٚر گَرِ قۄربان، بہٕ کَرٕ نہٕ ییٚتہِ کِہیٖنۍ حظ۔ پونٛسہٕ بَچاونہٕ خٲطرٕ، سُہ چھُنہٕ سوال وَسان نَکھٕ کِہیٖنۍ حظ۔ بہرحال، بہٕ اوسُس وَنان کہِ ییٚمہِ ساتہٕ حٲج صٲب میٖقاتَس پٮ۪ٹھ واتان چھُ، أمِس چھُ اَتہِ کَرُن لبیک اللہم عمرہ، لبیک اللہم، تِکیٛازِ یُس برصغیر پٮ۪ٹھ حٲج چھِ گژھان یا سٲنۍ کٲشِرۍ، یِم چھِ کَران کُس قٕسٕم حجُک؟ حجِ تمتع، یِہوٚے حج۔ حجِ قیران چھُنہٕ اَسہِ مُمکِن کہِ تَتھ منٛز چھُ پٮ۪وان قۄربان سۭتۍ نیُن۔ حجِ افراد تہِ ہیٚکہِ کٔرِتھ، مگر سُہ چھُ تھوڑا سخت پہن، تَتھ منٛز چھُ حجی یوت آسان حظ۔ یعنی حٲج صٲب ییٚمہِ ساتہٕ مکۃ المکرمہ واتہِ، یہِ کَرِ یور کٔرِتھ طوافِ قدوم، یہِ کَرِ نہٕ صفا مروہ کینٛہہ۔ اگر کَرِ، تیٚلہِ چھُس نہٕ پَتہٕ کَرُن حجَس منٛز کِہیٖنۍ حظ۔ پَتہٕ چھُ أمِس حجَس تام احرامَس منٛزٕے بِہُن، أمِس چھُنہٕ مَس کاسُن۔ گوٚو، أمۍ کوٚر حجی یوت، اَتھ چھِ وَنان حجِ افراد۔ بہرحال، ییٚمہِ ساتہٕ أسۍ میٖقاتَس پٮ۪ٹھ واتو، مےٚ ووٚن جہازٕ لینڈ کرنہٕ برونٛٹھ تقریباً 2 گھنٹہٕ۔ اَمہِ ساتہٕ گژھِ مُسلمان آسُن یہِ حٲج صرف دۄن ژادرن منٛز، اکھ ژادر بطورِ تہبند، بیٛاکھ ژادر پٮ۪ٹھ کَنۍ، پٮ۪ٹھٕ شال چھِ وَنان حظ۔ اَمہِ بغٲر گژھِ نہٕ کٕہٕنۍ تہِ پَلو جسمَس پٮ۪ٹھ آسُن، نہ أنٛدرٕ کِنۍ انڈر شٲرٹٕے تہٕ نہ انڈر ویئرٕے حظ۔ یَتھ پٲٹھۍ وَنان کَچھِ حظ۔ نہ آسہِ أمِس کَچھے لٔگِتھ، نہ آسٮ۪س انڈر شٲرٹے لٔگِتھ، کِہیٖنۍ گژھِ نہٕ آسُن، بلکہِ صرف یِمَے زٕ ژادرٕ، اَکھ بَنایہِ تہبند، بیٛاکھ بَنایہِ پٮ۪ٹھٕ ژادر حظ۔ اَتھ وردی منٛز چھُ أمِس وَنُن کیٛاہ؟ لبیک اللہم عمرۃ۔ یُس یہِ لفظ وَنُن چھُ، یِہوٚے گوٚو احرام۔ یِہوٚے گوٚو، أسۍ چھِ وَنان عربی پٲٹھۍ، فلان احرم، فلٲنۍ ہسا کوٚر احرام۔ مطلب کیٛاہ گوٚو؟ أمۍ ووٚن لبیک اللہم، حالانکہِ اَسہِ چھُ باسان شاید گوٚو أمۍ ہسا لوگ احرام، یہِ چھُنہٕ مطلب۔ تِکیٛازِ أکِس مُسلمانَس گژھِ پَے آسٕنۍ، حجس تہٕ عمرس چھِ پَنٕنۍ ارکان۔ عمرُک گۄڈٕنیُک رُکُن کیٛاہ گوٚو؟ میٖقاتَس پٮ۪ٹھ وَنُن لبیک اللہم عمرہ۔ اَتھ کیٛاہ چھِ دٔلیٖل یا اَتھ کیٛاہ چھِ نِشٲنی کہِ یہِ اِنسان حظ چھُ حجس منٛز یا عمرس منٛز، تٔمِس چھِ فلٲنۍ مخصوٗص وردی لٲگِتھ۔ گوٚو، یہِ وردی لاگٕنۍ چھِ واجب۔ وردی لاگٕنۍ چھِ واجب۔ بہٕ سمجھاو یِتھ پٲٹھۍ حظ۔ اگر کٲنٛسہِ مُسلمان میٖقاتَس پٮ۪ٹھ ووت، کیٛاہ ووت؟ میٖقاتَس پٮ۪ٹھ ووت، أمِس چھُ وردی لٲگِتھ، یہِ درٛاو سیوٚدُے حظ۔ أمِس عمرہ آو نہٕ۔ کیٛازِ؟ أمۍ اپنوو واجب، مگر رُکُن کوٚر نہٕ أمۍ ادا۔ رُکُن کیٛاہ اوس؟ میٖقاتَس پٮ۪ٹھ وٲتِتھ اعلان کرُن کہِ بہٕ ہسا ژاس یتھ عبادتس منٛز۔ یہِ چھُ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ اکھ مُسلمان چھُ کران نماز شروع، یہِ کیٛاہ کران؟ اللہ اکبر۔ اتھ کیٛاہ أسۍ ونان؟ تکبیٖرِ۔ امہِ سۭتۍ کیٛاہ چھِ أسۍ کران؟ أسۍ چھِ اعلان کران امہِ تکبیٖر سۭتۍ، بہٕ ہسا ژاس نمازِ منٛز۔ اتھ کیٛاہ چھِ ونان؟ تکبیٖر تحریمہ۔ تِکیٛازِ امہِ برونٛٹھ ٲسۍ مےٚ پٮ۪ٹھ کینٛہہ چیٖز حلال، مثلاً تکبیٖر تحریمہ پتہٕ ہٮ۪ککھا ژٕ ترٛیش چٮ۪تھ؟ ہیٚکیٛاہ چٮ۪تھ؟ حالانکہِ تکبیٖر تحریمہ برونٛٹھ کیٛاہ ٲس؟ حلال۔ کتھ ہیٚکیٛاہ کٔرِتھ؟ کھٮ۪تھ ہیٚکیٛاہ کینٛہہ؟ قدم کٔرۍ حظ؟ بلکہِ اوٚتَتھ تام ٲسۍ یِم مےٚ پٮ۪ٹھ حلال، وۄنۍ بنے یِم۔ گوٚو تکبیٖر تحریمہ چھُ اکھ مُسلمان نمازِ منٛز دٲخِل گژھنُک اعلان کران۔ امہِ پتہٕ چھِ أمِس کینٛہہ چیٖز بنان حرام۔ یِتھے پٲٹھۍ چھُ ہو بہو اکھ مُسلمان ونان لبیک اللہم عمرہ۔ امہِ پتہٕ چھِ أمِس کینٛہہ چیٖز بنان حرام، یِم اوٚتَتھ تام أمِس پٮ۪ٹھ حلال ٲسۍ۔ یہِ ہیٚکہِ نہٕ عطرِ ہُنٛد استعمال کٔرِتھ، یہِ ہیٚکہِ نہٕ نَم ژٔٹِتھ، یہِ ہیٚکہِ نہٕ مَس ژٔٹِتھ، یہِ ہیٚکہِ نہٕ سوٗمُت پَلو لٲگِتھ۔ یہِ ہیٚکہِ نہٕ سوٗمُت، نہ ہیٚکہِ مَس ژٔٹِتھ، نہ ہیٚکہِ جسمہٕ پٮ۪ٹھ کانٛہہ چیٖز کانٛہہ تُلِتھ حظ۔ یِم چیٖز ٲسۍ اوٚتَتھ تام حلال، وۄنۍ بنے یِم حرام۔ کَمہِ سۭتۍ؟ ییٚمہِ ساتہٕ یہِ احرامَس منٛز دٲخِل گوٚو۔ سمجھ آوا؟ فرق کیٛاہ چھُ؟ احرامَس منٛز دٲخِل مطلب گوٚو نہٕ کہِ ییٚمۍ یہِ ژادر لٲج۔ احرامَس منٛز دٲخِل مطلب گوٚو کہِ أمۍ کوٚر لبیک اللہم عمرہ، یعنی یہِ ژاو أکِس عبادتَس منٛز۔ عبادتَس منٛز اَژنُک اعلان چھُ کران کِتھ پٲٹھۍ؟ لبیک اللہم۔ یِتھ پٲٹھۍ أسۍ نمازِ منٛز اَژنہٕ خٲطرٕ کران کیٛاہ چھِ؟ اللہ اکبر۔ برابر چھِ یِتھے پٲٹھۍ أسۍ تکبیٖر تحریمہ پتہٕ چھِ کینٛہہ چیٖز حرام گژھان، یِتھے پٲٹھۍ چھِ احرامس منٛز اَژنہٕ پتہٕ أمِس احرام چہِ پابندی۔ تِم کیٛاہ گٔے؟ نہ ہیٚکہِ کانٛہہ سوٗمُت پَلو لٲگِتھ، نہ ہیٚکہِ یہِ کانٛہہ مَس ژٔٹِتھ، نہ نَم ژٔٹِتھ، نہ خوشبوٗ استعمال کٔرِتھ، اور باقٕے تہِ چھِ کینٛہہ چیٖز یِم نہٕ یہِ مُسلمان ہیٚکہِ اَمہِ پتہٕ کٔرِتھ کِہیٖنۍ حظ۔ اَتہِ چھم اکھ وضاحت کرٕنۍ کہِ یُس یہِ حج چھُنہ حظ، یَتھ منٛز چھُ اَسہِ اکھ المیہ وٕچھمُت، خاص کر اکثر دیٖنی مسٲیلن منٛز۔ ییٚتہِ چھِ وۄستہٕ بنان سٲری۔ اگر انجینئرس ونو نہ، مےٚ چھُ کلس دود، مےٚ دِ دوا پھوٚل لیکھِتھ، انجینئرس اگر أسۍ ونو، مےٚ چھُ کلس دود، مےٚ دِ دوا پھوٚل لیکھِتھ، دپان، تُہۍ چھِو پاگل گٔمٕتۍ۔ تٔمِس کیٛاہ ونان؟ تٔمِس انسانس ونان، ژٕ چھُکھ پاگل گوٚمُت حظ۔ ہے، یہِ حظ چھُ انجینئر، أمِس کیٛاہ پَے دَوہٕچ؟ حالانکہِ معموٗلی کَلہٕ دود آسہِ۔ اگر معموٗلی شیڈ آسی بَناوُن، ژٕ گژھکھ ڈاکٹرس، ژٕ مےٚ دِ نقشہٕ بَنٲوِتھ حظ۔ ژےٚ کیٛاہ وَنَے؟ مگر دیٖنَس منٛز چھِ بَنان سٲری مُفتی۔ دیٖنٕے یوت چھُ سُہ چیٖز، ییٚتہِ سٲری چھِ پَنُن پَنُن سُہ چمچہٕ چلاوان حظ۔ دیٖنَس منٛز چھُ آمُت کہِ اکھ اِنسان گژھِ نہٕ حالتِ احرامس منٛز سوٗمُت پَلو لاگُن کینٛہہ۔ تَتھ چھِ وَنان عربی پٲٹھۍ المخیط۔ مخیط گوٚو سلا ہوا۔ وۄنۍ چھُ حٲجِس آسان بیلٹَس ٹیپ دِتھ۔ اگر یہِ کٲنٛسہِ پرٛژھِ ہا نا، کٲنٛسہِ اہلِ علمس، ہے، یہِ بیلٹَس چھِ ٹیپ دِتھ، یَتھ منٛز چھُ پَرواے کینٛہہ؟ اہلِ علم کیٛاہ وَنَس؟ یہِ چھُنہٕ پَرواے۔ مطلب کیٛاہ چھُ اَتنَس؟ مطلب چھُ، جسمس پٮ۪ٹھ گژھِ نہٕ ژےٚ آسُن فِٹ کانٛہہ چیٖز، یَتھ ٹیپ آسہِ لٲگِتھ۔ اِوٕن کہِ اگر کٲنٛٹ آسن لٲگِتھ حظ، سُہ تہِ چھُنہٕ جٲیِز کِہیٖنۍ۔ مگر ییٚلہِ سٲری بَنن نہٕ مُفتی، ہے، اَتھ حظ چھِ ٹیپ دِتھ، ژٕ نہ کٔڑِتھ۔ ییٚلہِ سٲری مُفتی بَنان، پَتہٕ کیٛاہ چھُ گژھان؟ اَتھ حظ چھِ ٹیپ دِتھ، عربیَس منٛز چھُنہٕ آمُت حظ۔ ہتا یار، یہ تمہارے بس کی بات ہی نہیں ہے۔ مخیط کیٛاہ گوٚو؟ صحیح نہٕ سَمجھی آمُت۔ تۄہہِ چھِنہٕ پَیی آسان یُس۔ تُہۍ چھِو وٕچھان لٔٹکی أمِس حظ۔ آپ کو پتہ نہیں یہ آگے کیا ہے۔ یہِ حظ چھِ پرابلم سٲنِس دیٖنَس منٛز، ییٚتہِ چھِ سٲری بَنان مُفتی۔ چپنہِ چھِ ٹیپ دِتھ حظ۔ ہے، یہِ چپٕنۍ لَگی نہٕ کِہیٖنۍ حظ۔ فاسألوا أهل الذكر إن كنتم لا تعلمون۔ یِم تربیتی پروگرام کرنُک کیٛاہ مقصد آسان حظ؟ اگر ژےٚ پنجاب آسی گژھُن، ژٕ گژھکھ کٔمِس نِش؟ ژٕ گژھکھ کٲنٛسہِ یُس ایکسپٲرٹ آسہِ، دَپہِ، مےٚ چھُ گژھُن پنجاب، بہٕ کَپٲرۍ رَٹہٕ گٲڑۍ حظ؟ یہِ چھُ دیٖن، یہ عبادت ہے۔ عبادتس منٛز کیٛاہ چھُ؟ قال اللہ، قال الرسول۔ اَسہِ چھِنہٕ پنٕنۍ کٲرکِر چلان۔ لہذا کٔرِتھ گژھِ تھاوُن تھوڑا خیال حظ۔ تۄہہِ آیوٕ ییٚتنَس، تۄہہِ کوٚروٕ پَنُن وقت صرف، اَمیُک گژھِ کانٛہہ فٲیدٕ نیرُن حظ۔ یُتھ نہٕ پَتہٕ لٔکیٖر کینٛہہ فقیٖر بَنہِ اِنسانَس۔ اِوٕن کہِ مےٚ اوس راتھ بڈگٲمِس منٛز أکِس جایہِ حج تربیت دِوان۔ مےٚ ووٚن تِمن، مےٚ دوٚپمَکھ، اگر حٲج صٲب سرینگر ایئرپورٹ پٮ۪ٹھ کھسہِ نا، یہِ تھاوِ لٲگِتھ تہہ بنٛد۔ کیٛازِ یُس تہہ بنٛد چھُنہ احرامس منٛز، یہِ چھُ تھوڑا اورٕ مُشکِل گژھان حظ۔ یہِ چھُ تھوڑا مینٹین کرُن، حٲجِس چھُنہٕ بنان جہازس منٛز لاگُن۔ مطلب یُس مثلاً اکثر بیشتر آسہِ عمرہ گژھان، تٔمِس چھِنہٕ پرابلم کینٛہہ، سُہ ہیٚکہِ جہازس منٛز تہِ لٲگِتھ حظ۔ مگر سٲنِس حٲج صٲبس چھُ پٮ۪وان لاگُن یہِ گۄڈَے حظ۔ مےٚ دوٚپمَس، زیادٕ مُشکِل چھُ یِہوٚے حظ۔ پٮ۪ٹھ لاگ تہٕ ژٕ قمیٖض۔ اہن حض، سرینگرٕ پٮ۪ٹھٕ جدہ تام سفر کوٗتاہ چھُ؟ یہِ چھُ تقریٖباً 8 گھنٹن۔ کٔژ گھنٹہٕ چھُ؟ دِلہِ پٮ۪ٹھ چھُ یہِ جدہ تام 6 گھنٹہٕ۔ دِلہِ تام تھاوو گھنٹہٕ أسۍ۔ بیٚیہِ کَرِ یہِ گھنٹَس کھنٛڈَس وَتہِ تھکھ تہِ حض۔ کٔژ گٔے؟ 8 گھنٹہٕ۔ احرام کر چھُ یہِ أمِس، احرامَس منٛز کر گژھِ یہِ دٲخِل؟ 7 گھنٹہٕ پَتہٕ۔ 7 گھنٹہٕ پَتہٕ حض۔ اگر اِنسانَس نالیج ٲس، یہِ کیٛاہ کَرِ؟ یہِ روزِ رِلیکٕس، یہِ تھاوِ قمیٖض لٲگِتھ پٮ۪ٹھ کَنہِ حض۔ چھُنہ جہازَس منٛز پَکان ٹھیٖک ٹھاک حض، یہِ تھاوِ ٹوٗپۍ کَلَس پٮ۪ٹھ حض۔ مگر ہوتا کیا ہے، أمِس حٲج صٲبَس یَتھ سیٖٹَس پٮ۪ٹھ آسہِ نا بِہِتھ حض، أمِس کھٮ۪ن مغز اوٚتَتھ تام، کوٚتَتھ تام؟ جدہ تام۔ ہے، ژےٚ چھُے نا حج کَرُن، ہے، ژےٚ چھُے نا پَیی۔ یہِ گژھِ پَتہٕ کیٛاہ؟ یا تہِ کَتہِ آسہِ أمِس، نہ، مےٚ چھُ بوٗزمُت، ہم نے ایتھنٹک سنا ہے۔ مےٚ نا چھُنہٕ یَتھ وردی ویلیوٗ۔ وٕچھ حض، یُس یہِ ژادر چھَنہ، یہِ چھَنہ گنٛڈٕنۍ حض تہہ بد۔ یہِ چھُ تھوڑا مُشکِل حض۔ پَتہٕ یُس یہِ ژادر چھَنہ أمِس پَکناوٕنۍ حض، أمِس چھُ بیگ، یہِ چھُ آسان ننٛگَے گوٚمُت آسان۔ اَسہِ چھِنہ وٕچھمٕتۍ حض۔ یہِ کالہٕ پَگاہ وٕچھن حض، یہِ زَن تھاوِ قمیٖض لٲگِتھ اَصٕل پٲٹھۍ حض۔ أمِس چھِنہٕ پرٛابلِم۔ سمجھ آو حض؟ ییٚلہِ اِنسانَس پَے لٔج، پَتہٕ گژھِ اِنسان فٲیدٕ تُلُن حض۔ گوٚو 7 گھنٹَن ہٮ۪کَن سُہ اَصٕل پٲٹھۍ قمیٖض لٲگِتھ، ٹوٗپۍ تھٲوِتھ پٮ۪ٹھ۔ یُتھُے ژےٚ جہازَس منٛز اعلان گٔے، نٮ۪بَر کَڑ قمیٖض بیگَس منٛز، اَتہِ نَس کَر کٲم، یہِ احرام پٔٹ چھے پیٚٹھِم، یہِ وَل سیوٚدُے حض، سِمپٕلی حض۔ پرٛابلِم ما چھِ؟ مگر اگر تۄہہِ منٛز کَرِ نا کانٛہہ کٲشِر پٲٹھۍ، تٔمِس کھٮ۪ن جدہ تام 7 گھنٹَن سٲری یِنَس۔ ہے، ژےٚ چھے نا پَے، اَتہِ چھِ وَنان سٲری پَتہٕ مُفتی حض۔ تُہۍ کٔرۍزیو، پَرواے چھُنہٕ کِہیٖنۍ حض۔ یِم گۄناہ، تِم گۄناہ مےٚ حض۔ بہرحال، ییٚلہِ تُہۍ وٲتِو کوٚت حض؟ جدہ۔ مےٚ ووٚن، جدہ واتنہٕ برونٛٹھ 2 گھنٹہٕ گژھِ تۄہہِ اعلان، تُہۍ ہسا وٲتِو میٖقاتَس پٮ۪ٹھ۔ یہِ چھُنہ اَیَر حض، یِمَن چھِ پٔتھٕرۍ تہِ لَگہِ اَسہِ پَے حض۔ گوٚو، اَتہِ چھُ پایلاٹ کَرُن اعلان۔ پایلاٹ وَنہِ عملَس، ہے، ییٚتہِ کَرِ سا اعلان، یا تۄہہِ چھُو آسان گایِڈ، تِم کَرَن اعلان کہِ میٖقات ہسا ووت۔ تُہۍ کیٛاہ چھِو وَنان؟ لبیک اللہم عمرۃ۔ تۄہہِ ما چھا کانٛہہ حٲج صٲب ییٚمِس بیٚیہِ سٕنٛدِ بدلہٕ حج کرنہِ چھُ گژھان؟ گۄڈٕ چھِ حٲج صٲبٕنۍ اَتھِ یِوان حض، ییٚتہِ چھِ۔ کَتہِ چھِ؟ اچھا، بیٚیہِ ژور پانٛژھ چھِ نا؟ تۄہہِ ما چھِ، چلو، اَسہِ نا، اَسہِ چھِ یِمَن اِنشاء اللہ نَیہِ ؤری آسان یِم تہِ حض۔ ہا؟ ہیٚرِ کَنہِ چھِ خواتیٖن حض۔ تۄہہِ منٛز چھا کانٛہہ حٲج صٲب ییٚمِس بیٚیہِ سٕنٛدِ بدلہٕ حج کرُن چھُ؟ شاید نہٕ کٕہٕنۍ۔ گوٚو، ییٚمہِ ساتہٕ تُہۍ کٲشِر پٲٹھۍ نیت کٔرِو، تُہۍ کیٛاہ ؤنِو؟ لبیک اللہم عمرہ۔ یہِ چھُ تۄہہِ پنٕنہِ طرفہٕ عمرہ حض۔ اگر کانٛہہ آسہِ، مثال کے طور پر، تۄہہِ منٛز کٲنٛسہِ آسہِ بیٚیہِ سٕنٛدِ بدلہٕ حج کرُن، چھُنہ آسان دوٚیِم حج کرُن، دَپہِ، بہٕ ہسا کرٕ مٲلۍ سٕنٛدِ بدلہٕ یا سا بٲے سٕنٛدِ بدلہٕ یا کٲنٛسہِ بدلہٕ، چھِنہ أڑۍ آسان حض۔ اگرچہِ لَچھَن منٛز اَکھ چھُ آسان یَس، یا ساسَن منٛز اَکھ چھُ آسان حض، تٔمِس کیٛاہ چھِ کَرٕنۍ نیت؟ تٔمِس چھِ کَرُن وَنُن، لبیک اللہم عمرۃ عن والدٕ سٕنٛدِ طرفہٕ یا والدتی یا کٲنٛسہِ تٔمۍ سُنٛد ناو ہیٚس۔ گوٚو، ییٚتٮ۪ن چھِ سٲری حٲج صٲب، یِم گۄڈٕنٮ۪تھ چھِ، یِم پننہِ طرفہٕ چھِ، تِم کیٛاہ وَنان؟ لبیک اللہم عمرۃ، یا زٕ لفظ، لبیک عمرہ، لبیک عمرہ۔ اَمہِ پَتہٕ چھُ پَرُن اَسہِ تلبیہ۔ تلبیہ کیٛاہ گوٚو؟ لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمۃ لک والملک لا شریک لک۔ اَتھ کیٛاہ وَنان؟ اَتھ چھِ وَنان تلبیہ۔ ییٚمہِ ساتہٕ حٲج صٲبَن یہِ لبیک اللہم عمرہ پوٚر، اَمہِ پَتہٕ ہیٚکہِ نہٕ کٕہٕنۍ یہِ پَلو لٲگِتھ، یہِ ہیٚکہِ نہٕ عطرِ ہُنٛد استعمال کٔرِتھ، یہِ ہیٚکہِ نہٕ اَمہِ پَتہٕ کَلَس پٮ۪ٹھ ٹوٗپۍ تھٲیِتھ، یہِ ہیٚکہِ نہٕ اَمہِ پَتہٕ کُنہِ تہِ قٕسمُک کانٛہہ مَستہٕ وال ژٔٹِتھ کِہیٖنۍ حض۔ کٲنٛسہِ چھُ مثلاً ریش، سُہ لاگہِ یِتھ پٲٹھۍ اَتھٕ، ریش چھُ ژھٮ۪نان، اَتھ چھُنہٕ پَرواے۔ عمداً قصداً گژھِ نہٕ اِنسان ژَٹُن کِہیٖنۍ حض۔ عمداً قصداً گژھِ نہٕ اِنسان نَم تُلُن کِہیٖنۍ حض۔ وٲتِو تُہۍ گۄڈٕنِکِس پڑاوَس پٮ۪ٹھ کوٚت؟ جدہ۔ جدہ ییٚمہِ ساتہٕ تُہۍ وٲتِو حض، بیٚیہِ چھَم اَکھ گُزٲرِش کہِ اکثر یُس اَسہِ یَتھ کارَس منٛز وُچھ، سُہ گوٚو حٲج صٲبٕے گژھِ آسُن پَنُن پَنُن ڈاکومٮ۪نٛٹ۔ حالانکہِ یہِ چھَنہٕ سٲنۍ ذِمہٕ دٲری وَنٕنۍ کینٛہہ، البتہ یہِ چھُ ٹیکنیٖکل مسلہٕ حض۔ حٲج صٲب چھُ ہمیشہِ کران کیٛاہ؟ بٲژ زٕ چھِ، یِم چھِ منٛزٕ پاسپورٹ دِوان أکسٕے اَتھِ حض۔ یہِ تھٲیزِ یاد، ییٚمہِ ساتہٕ ژٕ پننہِ مُلکہٕ پٮ۪ٹھ درٛاکھ، ژےٚ چھے پہچان بیٚیِس مُلکَس منٛز پاسپورٹ سۭتۍ۔ پاسپورٹ، ٹکٹ تہٕ ویٖزا، یِم ترٛےٚ چیٖز چھِ أکِس اِنسانَس خٲطرٕ آسان مَسٹ۔ یہِ گژھِ نہٕ أکِس اَتھِ دیُن۔ پَتہٕ چھُ جہازَس منٛز میلان بورڈِنٛگ پاس۔ یہِ بورڈِنٛگ پاس گژھِ نہٕ أکِس اَتھِ دیُن، یہِ گژھِ پانَس اَتھِ تھاوُن حض۔ یہِ چھِ ٹیکنِکلی کَتھ حض۔ کیٛازِ اَمہِ سۭتۍ چھِ پرٛابلِم گژھان پَتہٕ حٲجِس۔ منٛزٕ آسان خانٛدارِنۍ ژٔمٕژ جہازَس منٛز، خانٛدار آسان نٮ۪برٕ کَنہِ۔ یہِ اوس گوٚمُت واش روٗم، یَپٲرۍ کوٚرُکھ اعلان، ؤتھۍ تہٕ درٛاے۔ یہِ تھوٚو نہٕ خیال تہٕ مےٚ چھِ خانٛدار نٮ۪بر یا مےٚ چھِ خانٛدارِنۍ نٮ۪بر، یہِ آسان ژوٚمُت جہازَس منٛز حظ۔ تہٕ بہرحال، ییٚلہِ تُہۍ گۄڈٕنِکِس پڑاوَس پٮ۪ٹھ جدہ وٲتِو، جدہَس منٛز آسہِ تُہٕنٛدِ خٲطرٕ بس نٮ۪برٕ کَنہِ پیاران۔ بسہِ منٛز وٲتِو تُہۍ گۄڈٕنِکِس پڑاوَس پٮ۪ٹھ کوٚت؟ مکۃ المکرمہ۔ مکۃ المکرمہ آسہِ تۄہہِ گۄڈٕنیُک پڑاو پنٛنِس ہوٹلَس پٮ۪ٹھ۔ کیٛاہ آسہِ؟ پنٛنِس ہوٹلَس پٮ۪ٹھ۔ ہوٹلَس پٮ۪ٹھ چھُ گۄڈٕ پٮ۪ٹھَے روٗم الاٹ کٔرِتھ حظ۔ چٲنِس روٗمَس آسہِ نٮ۪برٕ کَنہِ دروازَس پٮ۪ٹھ لیکھِتھ چون ناو۔ یہِ چھُ ییٚتی گژھان الاٹمنٹ حظ۔ کَوَر نمبر آسہِ لیکھِتھ، بیٚیہِ آسہِ تَتِنَس دروازَس پٮ۪ٹھ لیکھِتھ، یَتھ کمرَس منٛز ژور نفر، یَتھ منٛز چھِ پانٛژھ نفر، تِہِنٛدۍ ناو آسان باضٲبطہٕ لیکھِتھ۔ گوٚو لڑٲے چھَنہٕ کَرٕنۍ کِہیٖنۍ حظ۔ ہوٹلَس منٛز وٲتِتھ ووت اِنسان، حٲج صٲب کوٚرُن آرام۔ بہتر چھُ کہِ اِنسان کَرِ غسل۔ کیٛاہ کَرِ؟ غسل حظ۔ اَتھ منٛز تہِ چھِ بیٛاکھ پرٛابلِم، بَنے سٲری مُفتی، اَہَن حظ، اگر بہٕ غسل کَرٕ، احرام چھُنہ نٮ۪بر کَڑُن حظ؟ حرجہِ چھُنہٕ کِہیٖنۍ حظ۔ غسلس دوران احرام نٮ۪بر کرنس چھُنہٕ پرابلم۔ یہِ ما کرِ نٮ۪بر کنہِ کمرس منٛز، یہِ کتہِ کرِ؟ یہِ کرِ أنٛدرٕ کنہِ۔ أنٛدرٕ کنہِ کرِ یہِ نٮ۪بر یہِ ژادرٕ، یہِ کرِ غسل اصل پٲٹھۍ حظ۔ اچھا، بیٛاکھ چیٖز چھُ، اگر کٲنٛسہِ اِنسانس سفرس دوران واش روٗمس منٛز یا کُنہِ تہِ جایہِ احرام گوٚو ناپاک، یہِ ہیٚکہِ نا چھٔلِتھ حظ؟ أمِس چھُ چھَلُن حظ۔ دِوان چھِ مُفتی، ہے نہ، احرام چھُنہٕ کَڑُن۔ اَدٕ تیٚلہِ کیٛاہ یِتھَے پٲٹھۍ پَکہِ ہا نجاست حظ؟ بیٚیہِ چھِ کٲشرِس، یہِ چھِ ماشاء اللہ زیادَے پَہَن ادب دار آسان حظ۔ یِم چھِ جہازَس منٛز، تَتہِ چھُ آسان واش روٗم کوٗتاہ یُتُے حظ۔ کیٛاہ چھُ آسان حظ؟ یُس یہِ حٲج صٲب ژاو حظ، یہِ چھُ پنٛنہِ خٲطرٕ کَران استعمال۔ یہِ چھُنہٕ تھاوان خیال کہِ یہِ چھُ بیٚیِس تہِ کَران استعمال کَرُن۔ اور اَتھ منٛز چھُ زیادٕ چانٕس، خاص کر ییٚمِس بُزرگَس، احرام موٚکُر گژھنَس۔ وۄنۍ زَن گوٚو احرام ناپاک حظ، اَتھ کیٛاہ چھُ کَرُن؟ اَتھ چھُنہ چھَلُن یا اَتھ چھَنہ لوٗٹٕنۍ حظ۔ اَوَے چھُ بہٕ دَپان کہِ مثلاً اگر اَکھ پٔٹ علاوٕ تہِ آسہِ سۭتۍ، حرجہِ چھُنہٕ کینٛہہ۔ تِکیٛازِ یہِ چھِ أسۍ پنٛنٮ۪ن بُزرگَن ہُنٛد حال وٕچھان چھِ حظ۔ کیٛازِ واش روٗم چھُ آسان واریاہ تنٛگ، بیٚیہِ چھُ اکثر حٲج صٲب چھُ کَران غلط استعمال حظ، غلط استعمال۔ وۄنۍ چھُنہٕ وَنُن ییٚتٮ۪ن وَنُن کینٛہہ، چھُنہ ریکارڈ، آن ریکارڈ حظ۔ کیٛازِ یہِ گژھِ اِنٹَرنیشنل لیولہِ پٮ۪ٹھ سٲنۍ حظ۔ حالانکہِ سٲنۍ پلیٹ تہِ ؤتھۍ تَتہِ حظ تہٕ تِم تہِ کھٔتۍ اَسہِ اِنٹَرنیشنل لیولہِ پٮ۪ٹھ حظ۔ بہرحال، یہِ چھُ پٮ۪وان اَسہِ وَنُن حظ کہِ اگر حٲج صٲبَس کُنہِ ساتہٕ واش روٗمَس منٛز یا کُنہِ جایہِ احرام ناپاک گوٚو، یہِ کیٛاہ کَرِ؟ أمِس چھُ بدلاوُن یہِ، أمِس چھُ اَتھ لوٗنٛٹ ہیٚنۍ یا چھَلُن، حرج چھُنہٕ کِہیٖنۍ حظ۔ اَمہِ پَتہٕ ییٚمہِ ساتہٕ تُہۍ اَتہِ وٲتِو، غسل وغیرہ کوٚروٕ، فرٛٮ۪ش گٔیوٕ، بیٚیہِ گژھِ ہمیشہِ کَرٕنۍ کٲم حظ، خانہ کعبہٕ نیرنہٕ برونٛٹھ گژھِ اِنسان تھوڑا بہت خیال تھاوُن، مےٚ چھِ 3 گنٹن، 4 گنٹن ہٕنٛز کٲم حظ۔ عمرہ کرُن چھُ أمِس، یہِ چھِ کم سے کم 2 گنٹہٕ، زیادٕ سے زیادٕ 4-5 گنٹن ہٕنٛز کٲم۔ گوٚو فاقے گژھِ نہٕ گژھُن اور، فاقے گژھِ نہٕ گژھُن اور۔ کیٛازِ اَسہِ وٕچھ پنٛنیو أچھو، ییٚمہِ ساتہٕ یہِ فاقے چھُنہ حٲج گژھان، أمِس چھُ آسان ووٚنمُت سارے دُعا کٔرۍزِ، پتہٕ کیٛاہ چھِ وَنان تَتہِ حظ؟ تۄہہِ تھاو موبایل پتھر، پتہٕ دَپان لُکھ، ہے، یہِ چھِ وَنان سورُے یہِ حظ۔ پتہٕ چھِ آسان گامٕکۍ وَنان، یہِ گژھِ میٛٲنۍ گام باغس پٮ۪ٹھ ترٛٹھ۔ ہم نے اپنے کانوں سے سنا۔ گامٕکۍ کیٛاہ وَنان؟ یہِ گژھِ پیٚنۍ میٛٲنِس باغس ترٛٹھ، بہٕ لوٚگُس تاونَس۔ تہٕ بعد چھِ وَنان، یہِ گژھِ میٛٲنِس نیٚچوِس پیٚنۍ ترٛٹھ حظ۔ وَلہٕ حظ، یہِ صوٗرت گٔژھ نہٕ گژھٕنۍ۔ ییٚلہِ اِنسان آسہِ نہ، عبادت کیٛاہ چھِ؟ اَسہِ چھُ نٮ۪مازِ ہُنٛد حُکُم حظ۔ نٮ۪ماز پٔرِو تیٚلہِ، اگر بٕتھِ کَنۍ کھٮ۪ن چٮ۪ن آسہِ، گۄڈٕ کٔرِو فراغت، پَتہٕ پٔرِو نٮ۪ماز۔ اَتھ منٛز گژھِ اِنسانَس خُشوٗع تہٕ خضوٗع آسُن۔ ییٚلہِ اِنسان فاقے اوس، یہِ کٕم دُعا کَرِ؟ أمِس چھِ وَنان، ییٚتٮ۪س چھِ دُعا کَرنہِ حظ، یہِ چھُ زَڈ وَلان نَکھٕ حظ۔ یہِ دَپان، مۄکلاوَس وۄنۍ حظ۔ بیٚیہِ یۄس پنٛنِس قومَس منٛز اَسہِ بامبر وٕچھ نا اَسہِ، بامبر، ایسی بامبر ہم نے کسی میں نہیں دیکھی۔ ییٖژاہ بامبر، بہٕ چھُس ہمیشہِ وَنان، حٲج صٲب، تۄہہِ آز چھِ خانہ کعبہٕ آدمہٕ سٕنٛدِ وقتہٕ پٮ۪ٹھ حظ موٗجوٗد، یہِ نہ ژوٚل نہٕ کِہیٖنۍ۔ مگر تیٚلہِ تہِ چھُ حٲج صٲب تیٖژاہ بامبر لاگان، پَتہٕ چھُ راوان تَتہِ حظ۔ اگر وٕچھ حظ، بہٕ وَنہٕ اَکھ چیٖز حظ، اگر حٲج صٲب، خاص کر أسۍ وٕچھو، حجَس منٛز چھُنہٕ مسلہٕ کینٛہہ، عمرہَس منٛز گژھِ۔ أمِس چھُ آسان ہوٹل نزدیٖک حظ۔ ییٚلہِ یہِ خانہ کعبہٕ چھُ گژھان عمرہ کرنہِ، یہِ چھُ واپس یِوان، أمِس چھُنہٕ لگان پَیی بہٕ کَتہِ اوسُس۔ یُس اِنسان اَکہِ دۄہ، دۄن دۄہَن ہُنٛد مُسلسل سفر کران چھُ، ذہنی طور تہِ چھُ یہِ تھوٚکمُت، جسمٲنی طور تہِ چھُ یہِ تھوٚکمُت۔ اگر ہوٹلہٕ منٛز نٮ۪بر درٛاو نا حظ، سڑکہِ پٮ۪ٹھ بیوٗٹھ 3 مِنٹَن، 4 مِنٹَن دِژ نا نظر حظ، دٔچھُن کیٛاہ، کھووُر کیٛاہ، بہٕ کَپٲرۍ وَتھ۔ صرف أمِس چھُنہٕ 10 مِنٹَن علاوٕ نیرُن کِہیٖنۍ، پنٛنِس لوکیلٹی منٛز وٕچھِ یہِ۔ ییٚلہِ یہِ واپَس یی نا، أمِس لَگہِ پَے حظ، أمِس لَگہِ پَے کہِ بہٕ کَتہِ چھُس۔ اور خاص کر اَتھ مُلکَس منٛز چھُے ژےٚ پہچان کارڈ، چون کوٚر، یُس کوٚر چھُنا دِوان حظ، سُہ چھُ تھاوُن حفاظت۔ تَتھ منٛز چھُ چون کور نمبر، اَتھ کور نمبرَس پٮ۪ٹھ ہٮ۪کَکھ ژٕ کُنہِ تہِ جایہِ لوکیٹ گٔژھِتھ حظ۔ بیٚیہِ یُس ژےٚ کارڈ میلہِ چھُ، یہِ چھُنہٕ اِگنور کَرُن کینٛہہ۔ ییٚلہِ حٲج صٲب چھِنہ اَسہِ رٲومٕتۍ آسان حظ، کَتہِ چھُے کارڈ؟ سُہ تھوٚوُم ہُتہِ تٔکیَس تَل حظ۔ یہِ چھِ پرابلم اَسہِ۔ اَوَے چھِ أسۍ وَنان کہِ عبادت چھِ سۄے، تٔتھۍ عبادتَس چھِ شوٗب یۄس اِنسان اطمینان سان کَرِ۔ ہوٹل نیرنہٕ ترٛاونہٕ برونٛٹھ کٔرۍزیو کٲم، تھوڑا کٔرۍزیو کینٛہہ تناوُن، تِکیٛازِ اور چھُے ژےٚ گژھُن 3 گھنٹن، 4 گھنٹن خٲطرٕ۔ ییٚتہِ نہٕ ژٕ اور گژھکھ، ژٕ آسکھ فاقے اَتہِ، ژےٚ آسی نہٕ پتہٕ ہوش حواسٕے، مےٚ کیٛاہ چھُ کرُن تہٕ مےٚ کٕم ارکان ٲسۍ انجام دِنۍ۔ یہِ چھُ اکھ نصیحت میانہِ طرفہٕ۔ ییٚلہِ انسان وۄنۍ ہوٹلہِ پٮ۪ٹھ ووت خانہ کعبہٕ، خانہ کعبہٕ کِس صحنس منٛز چھُ وۄنۍ اژُن اَسہِ کوٚت؟ مسجد حرام۔ مسجد حرام، چوٗنٛکہِ اَتھ یِم گیٹ چھِ، یِم چھِ واریاہ بٔڑۍ آسان حظ۔ البتہ یِتھ پٲٹھۍ أسۍ عام مسجدِ منٛز اژان چھِ، أسۍ چھِ پران دعا، بسم اللہ والصلاة والسلام علی رسول اللہ، اللہم افتح لی ابواب رحمتک۔ یِہوٚے دعا چھُ پرُن اَتہِ نَس تہِ۔ کوٗشِش چھِ کَرُن دٔچھِنۍ کھۄر ژاننَس، تَتہِ چھُنہٕ پَے لَگان کینٛہہ، البتہ کوٗشِش اِنسان کٔر کُنہِ جایہِ دٔچھِنۍ کھۄر ترٛوو، اَتی پوٚر کیٛاہ؟ بسم اللہ والصلاة والسلام علی رسول اللہ، اللہم افتح لی ابواب رحمتک۔ ژاو اِنسان اَندَر مسجد حرامَس، وُنہِ چھُ مسجد حرام کِس صحنَس منٛز۔ اَمہِ پَتہٕ ژاو اِنسان، تَتھ چھِ وَنان مطاف۔ مطاف کیٛاہ گوٚو؟ یُس خانہ کعبَس أنٛدۍ أنٛدۍ میدان چھُ، اَتھ چھِ وَنان أسۍ مطاف۔ مطاف کیٛاہ گوٚو؟ طواف کرنے کی جگہ۔ احرام چھُ لٲگِتھ حٲج صٲبَس، مطافَس منٛز ژاو، اَمہِ پَتہٕ چھُ أمِس وۄنۍ کَرُن طواف شروٗع۔ کیٛاہ چھُ کَرُن؟ طواف شروٗع۔ طواف کَرُن چھُ أکِس حٲج صٲبَس یا عمرہ کَرَن وٲلِس دوٚیِم رُکُن۔ گۄڈٕنیُک رُکُن کیٛاہ چھُ؟ نیت، کٲشِر پٲٹھۍ نیت کَرٕنۍ۔ یُس أمۍ میٖقاتَس پٮ۪ٹھ ووٚن، لبیک اللہم۔ دوٚیِم رُکُن چھُ أمِس خانہ کعبَس أنٛدۍ أنٛدۍ ستھ چکر کَرٕنۍ۔ اَتھ چھِ وَنان طواف۔ ستھ چکر کَرٕنۍ۔ یہِ کَتہِ پٮ۪ٹھ کَرِ شروٗع؟ یہِ گژھِ، خانہ کعبس چھِ ژور کوٗن، مگر زٕ چھِ نٔنۍ، زٕ چھِ، تِم چھِ نٔنۍ، کیٛازِ تَتہِ اَکہِ سایڈٕ چھُ یوٗ سایڈس، یَتھ وَنان حطیٖم وَنان حظ۔ یِم کوٗن زٕ چھِ خانہ کعبس، اکھ چھُ رُکنِ یمانی، بیٛاکھ چھُ حجرِ اسود، یَتھ منٛز حجرِ اسود چھُ۔ حٲج صٲبُن طواف چھُ گژھان شروٗع کَتہِ پٮ۪ٹھ؟ حجرِ اسود پٮ۪ٹھ حظ۔ چوٗنٛکہِ یہِ طواف کَرُن ووٚن مےٚ، یہِ چھُ رُکُن، البتہ اَتھ طوافَس منٛز چھِ زٕ سُنت۔ کٔژ سُنت چھِ؟ نمبر 1 گوٚو گۄڈٕنیُک سُنت اضطباع۔ اضطباع کیٛاہ گوٚو؟ تۄہہِ کَتھ تھوٚو احرام؟ اضطباع گوٚو أکِس حٲج صٲبَس چھِ یہِ نارملی یہِ ژادر ؤلِتھ پٮ۪ٹھ کَنۍ، چھَنہٕ حظ؟ وَل سا گۄڈٕ ژادر حظ۔ گۄڈٕ تھاو ؤلتھٕے۔ یِتھ پٲٹھۍ چھُنہ حٲج صٲب بِہِتھ نارملی۔ وۄنۍ کَرِ یہِ طواف شروٗع کرنہٕ برونٛٹھ اضطباع۔ کر سا ژٕ اضطباع وۄنۍ حظ۔ تِمن ہے چھِ یہِ احرام۔ تِمن چھِ یہِ نہٕ۔ أسۍ چھِ کاڑیو برابر۔ یَتھ کیٛاہ وَنان؟ اضطباع گوٚو یہِ پھیوٚک چھُ تھاوُن اَسہِ یَلَے حظ۔ دٔچھُن پھیوٚک چھُ تھاوُن، یہِ چھُ سُنت۔ طوافَس دوران یِتھ پٲٹھۍ پھیوٚک یَلہٕ تھاوُن چھُ سُنت۔ اور یہِ اضطباع چھُ ستوٕنی چکرن کرُن۔ یہِ اضطباع چھُ ستوٕنی چکرن۔ بیٛاکھ سُنت چھُ طوافَس دوران رمل۔ رمل کیٛاہ گوٚو؟ لۄکٕٹۍ لۄکٕٹۍ قدم تُلٕنۍ، تھوڑا تیز پکُن۔ مگر سُہ چھُنہٕ رشس منٛز گژھان مُمکِن۔ اگر کرُن آسہِ اتھ سُنتس پٮ۪ٹھ عمل، تیٚلہِ چھُ تھوڑا نٮ۪بر نٮ۪بر نیرُن۔ یُس خانہ کعبس مطاف چھُ، اتھ خانہ کعبس سۭتۍ یِم لُکھ چھِ آسان، یِم چھِ پکان دکہٕ سۭتۍ حظ۔ تیُتھ چھُ آسان رش حظ۔ یُس انسان یژھِ رمل کرُن، تٔمِس چھُ تھوڑا نٮ۪بر نیرُن حظ، یپٲرۍ لُکھ کمٕے چھِ پکان حظ۔ اور رمل چھُ ترٛٮ۪ن چکرن۔ گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرن چھُ رمل کرُن سُنت، اضطباع کرُن چھُ یِتھ پٲٹھۍ ستوٕنی چکرن حظ۔ وۄنۍ ییٚمہِ ساتہٕ حٲج صٲب ووت حجرِ اسودس نزدیٖک، اتہِ پٮ۪ٹھ چھُ أمۍ سُنٛد طواف گژھان شروٗع۔ أمِس چھِ اتنس ترٛےٚ آپشن۔ کٔژ آپشن؟ ترٛےٚ آپشن۔ طواف کِتھ پٲٹھۍ کرِ شروٗع؟ گۄڈٕنیُک آپشن چھُ، یہِ گژھِ حجرِ اسود بُتھِ کنہِ، کرِ بوس۔ کیٛاہ کرِ؟ اتھ کرِ مۄنۍ، مگر سُہ چھُنہٕ مُمکِن امہِ ساتہٕ کینٛہہ حظ۔ دوٚیِم صوٗرت چھُ کہِ یہِ لاگہِ اتھ اتھٕ یا کانٛہہ چیٖز لاگہِ، تتھ کرِ بوس۔ وہ بھی مُمکِن، کیٛازِ اتھ نزدیٖک گژھنُے چھُ وٕنکیٚس رِسک۔ یہِ چھُ آسان واریاہ زیادٕ رِسک۔ ترٛیٚیِم آپشن چھُ، یہِ کَرِ دوٗری، مثلاً یہِ چھُ ییٚتھۍ پِلرَس پٮ۪ٹھ حظ، بِلا تشبیٖہ، بسم اللہ اللہ اکبر۔ کیٛاہ کَرِ؟ اَتھٕ تُلہِ تھوٚد، بسم اللہ اللہ اکبر۔ مثلاً ییٚمہِ پِلرٕ آیہِ چھُس بہٕ یِتھَے پٲٹھۍ حظ۔ وۄنۍ چھُ مےٚ نیرُن خانہ کعبَس، تھاوُن چھُ لیفٹ سایڈٕ، پَکُن چھُس۔ اَتھ منٛز چھُ کُنہِ ساتہٕ حٲج صٲب، أمِس چھِ آسان خانٛدارِ سۭتۍ یا کانٛہہ گَرُک بٲژ یا زٕ نفر چھِ آسان تِژھ۔ یہِ چھُ کُنہِ ساتہٕ خانٛدارِ بَچاوان بَچاوان حظ، أمِس چھُ تھَر گژھان کُنہِ ساتہٕ کعبَس کُن، کُنہِ ساتہٕ چھُ أمِس گژھان فرنٹ۔ ہُمۍ سُنٛد طواف کرنہٕ بچاونہٕ خٲطرٕ چھُ یہِ پانَس طواف کران کھڑا۔ سمجھ آوا؟ رش چھُنہ آسان، یہِ چھُ کران خانٛدارِ تھپھ حظ۔ مگر أمِس چھُنہٕ تمیٖزٕے روزان کہِ مےٚ ما چھُ سیٖنہٕ گژھان کعبَس کُن، مےٚ ما چھُ تھَر گژھان کعبَس کُن۔ أمِس کیٛاہ چھُ کرُن؟ یہِ کھووُر طرف چھُ أمِس کرُن کعبَس کُن۔ یہِ گژھِ اِنسان تھاوُن۔ اگر تھپھ تہِ پیٚیہِ کرٕنۍ کٲنٛسہِ، مگر کنٹِنیوٗ چھُنہٕ یِتھ پٲٹھۍ کرُن۔ چھُنہ رشس منٛز آسان أڑۍ پکان آسان، مگر أمِس چھُنہٕ روزان تٔمی کینٛہہ، بہٕ کیٛاہ چھُس کران حظ۔ گوٚو، ییٚمہِ ساتہٕ ژےٚ کعبہٕ کَپٲرۍ گژھی آسُن ژےٚ؟ لیفٹ سایڈ۔ اور چون یہِ گژھِ آسُن کھووُر طرفہٕ کعبَس کُن، تہٕ کران چھِ چکر حظ۔ یُس یہِ خانہ کعبَس پٮ۪ٹھ ژےٚ چکر شروٗع کوٚرُتھ حظ، بسم اللہ اللہ اکبر، اَمہِ پتہٕ اَتھ طوافَس دوران آپ کو کیا کرنا ہے؟ طوافَس دوران چھُکھ ژٕ آزاد۔ ژٕ قرآن پر، کیٛاہ کرکھ؟ قرآن پرکھ، ذکر و اذکار کرکھ، یا درود پرکھ، یا دعا کرکھ۔ کٔژ چیٖز چھِ؟ ژورو چیٖزو منٛز یہِ ژےٚ مرضی چھے تہِ کر۔ البتہ بہتریٖن دعا یُس اَسہِ ہیٚچھنو محمد رسول اللہ صلی اللہ علیہ وسلم، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر۔ یہِ گژھِ بہتریٖن دعا یُس ہیٚچھنومُت نبی کریٖمو طوافس دوران تہِ تہٕ عرفہٕ کِس دۄہس منٛز تہِ یِہوٚے دعا پرنس۔ یوٚتَتھ تام اِنسان واتہِ حجرِ اسود برونٛٹھ یُس کوٗن چھُ، یَتھ أسۍ وَنان چھِ رُکنِ یمانی۔ رُکنِ یمانیَس پٮ۪ٹھٕ برونٛٹھ کُن ییٚلہِ پَکہِ حجرِ اسودَس درمیان، اَتنَس پَرِ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ اَتھ جایہِ رُکنِ یمانی پٮ۪ٹھٕ حجرِ اسودَس درمیان یہِ دعا چھُ ثٲبِت۔ باقٕے گوٚو، تُہۍ چھِو کِتابَن منٛز پَران حظ، پہلی چکر کی دعا، دوسری چکر کی دعا، یہ سارے بدعت ہے۔ تِکیٛازِ یہِ چھُنہٕ اَسہِ ہیٚچھنومُت محمد رسول اللہ۔ کیٛازِ تِمو فرموو، خذوا عنی، دنیا کی کوئی طاقت آپ کو ثابت نہیں کر کے دے گی کہ نبی کریم نے پہلی چکر میں یہ دعا پڑھی، دوسری چکر میں یہ دعا پڑھی۔ البتہ مےٚ ؤنۍ تو اَکٕے کَتھ حظ، ژےٚ چھُے اَتھ عبادتَس ہمیشہِ اَکھ ژوٗر۔ یہِ ژوٗر کِتھ پٲٹھۍ یی ژےٚ؟ کُنہِ ساتہٕ یی ژےٚ کِتابہِ ہِنٛدِس صوٗرتَس منٛز، کُنہِ ساتہٕ یی ژےٚ یَتھ صوٗرتَس منٛز، کُنہِ ساتہٕ یی ژےٚ بیٚیِس صوٗرتَس منٛز۔ مگر ژٕ کٔرۍ زِ تی، یہِ ژےٚ اللہ اور اس کا رسول کہتا ہے۔ چھُس کِتابَن منٛز چھِنہ حظ؟ گۄڈٕ چھِ یِم حج گایڈ کٕم لیکھان حظ؟ چھُ اللہ المستعان کٕم لیکھان حظ؟ دوٚیِم چیٖز، پَتہٕ یِم حج تربیت دِوان حظ۔ مےٚ اوس راتھ أکِس جایہِ حج تربیت، تَتہِ اوس مےٚ نفر اَکھ ووٚنمُت حظ۔ مےٚ دَپیٛاو أکِس نفرَس سوال زٕ ژور حظ، دوٚپُن، تٔمِس ٲس نہٕ پَیی حظ۔ مےٚ دوٚپ، ژٕ کٔمۍ ووٚنُکھ تیٚلہِ یور حظ؟ یہِ چھُ المیہ، یَتھ قومَس چھُ المیہ کہِ یَتھ چھُ یِمَے اَسہِ پَتہٕ یِوان حج ہاونہِ، یِمَن نہٕ پَیی آسان حظ۔ بہرحال، اللہ تعالیٰ دِنو تۄہہِ توفیٖق، تُہۍ کٔرۍزیو پَنُن حج کوٗشِش بَناونَس حجِ مبروٗر، یُس قبوٗل گژھِ۔ سُہ کِتھ پٲٹھۍ گژھِ؟ ییٚلہِ أسۍ تَتھ طریٖقَس پٮ۪ٹھ کَرو، یُس طریٖقہٕ اَسہِ ہیٚچھنو محمد رسول اللہ۔ گوٚو، ییٚمہِ ساتہٕ وۄنۍ حٲج صٲب چکر کران کران ووت بیٚیہِ کوٚتنَس حجرِ اسودَس، یہِ کَرِ بیٚیہِ بسم اللہ اللہ، گوٚو اَکھ چکر حظ، درٛاو یہِ بیٚیہِ۔ یِمَے دُعا کران، ذِکِر کران، قرآن پران، درود پران پران ووت یہِ بیٚیہِ رُکنِ یمانَس، کیٛاہ کَرِ؟ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ ووت یہِ بیٚیہِ اَتھ کوٗنَس پٮ۪ٹھ، کوٚرُن بسم اللہ اللہ اکبر۔ کٔژ چکر گٔے؟ زٕ۔ یِتھَے پٲٹھۍ چھِ کرٕنۍ اَسہِ ترٛےٚ، ژور، پانٛژھ، شےٚ تہٕ ستھ۔ یِتھ پٲٹھۍ أسۍ نٮ۪ماز چھِ پران، ظہر نٮ۪ماز کٔژ رکعت چھِ؟ ژور رکعتن چھِ أسۍ وَنان ظہر نٮ۪ماز۔ عصرس چھِ أسۍ پران ژور، گٔے ژور رکعت، یہِ چھِ نٮ۪مازس۔ یِتھَے پٲٹھۍ چھِ طوافس وَنان أسۍ، اَتھ کٔژ چکر چھِ؟ ستھ چکر۔ اچھا، طوافس دوران اگر کٲنٛسہِ اِنسانس کُنہِ ساتہٕ مٔشِتھ گژھِ، أمِس گوٚو شک، اما مےٚ کَرِ ترٛےٚ چکر کِنہٕ مےٚ کَرِ ژور؟ چھُنہ گژھان؟ مےٚ کَرِ ژور کِنہٕ مےٚ کَرِ پانٛژھ؟ مےٚ کَرِ پانٛژھ کِنہٕ مےٚ کَرِ شےٚ؟ اگر کٲنٛسہِ شک گوٚو، مےٚ کَرِ ترٛےٚ کِنہٕ ژور، یہِ کَرِ اعتبار کمس۔ کم کیٛاہ چھُ؟ گوٚو، ترٛٮ۪ن چھُنہٕ أمِس شک، أمِس چھُ شک کٔتمِس؟ ژوٗرمِس۔ گوٚو، یہِ کَرِ سُہ کینسل۔ یہِ گوٚو کر ییٚلہِ شک گژھِ۔ ییٚتہِ نہٕ کانٛہہ قٲتِل کٔرِو، ہے، مےٚ کٔرۍ ستھ چکر، وَلہٕ وۄنۍ کَرٕ بہٕ اکھ علاوٕے۔ اگر ژےٚ نٮ۪مازِ منٛز یہِ کوٚرُتھ، ژےٚ نٮ۪ماز کیٛاہ گژھِ؟ باطل۔ یہِ کَتھ منٛز چھُ کَرُن اَسہِ؟ ییٚلہِ شک گژھِ۔ ییٚلہِ نہٕ شک گژھِ، تیٚلہِ چھَنہٕ کٲکیٛاہ کَرٕنۍ۔ نمبر اکھ حظ۔ نمبر زٕ، اگر کٲنٛسہِ حٲج صٲبَس طوافَس دوران وضوٗ کرنٕچ ضروٗرت پیٚیہِ، کیٛازِ طوافَس دوران چھُ وضوٗ کرُن شرط۔ صفا مروہس درمیان چھُنہٕ وضوٗ شرط کینٛہہ، البتہ طوافَس دوران۔ وۄنۍ زَن چھُ أمۍ کٔرۍ ترٛےٚ چکر، ژور چکر، أمِس پیوٚو وضوٗ کرُن ضروٗرت حظ۔ اگر حٲج صٲب وضوٗ، أمِس سِمپل وضوٗ کرُن چھُ، مسجد حرامس أنٛدرٕ کنہِ تہِ چھِ آز سعودی عربن بنٲومٕتۍ، لۄکٕٹۍ لۄکٕٹۍ نلکہٕ لٲگمٕتۍ، تَتٮ۪ن چھِ ہٮ۪کان وضوٗ کٔرِتھ حظ۔ البتہ اگر کٲنٛسہِ قضایہِ حاجت آسہِ کرُن، پِشاب آسہِ کرُن، تیٚلہِ چھُ نٮ۪بر نیرُن، تیٚلہِ چھُ نیرُن۔ اگر حٲج صٲب نٮ۪بر درٛاو، اَتہِ سمکھیو أمِس ہمساے، "اوہ ہو، فلٲنۍ صٲبے چھُ آمُت، وارے چھا ٹھیٖک پٲٹھۍ، کرو اکھ ژٕ۔" تہٕ لٲج یِمو دٔلیٖل وَننہِ، أتی مےٚ اوس فلایٹہِ منٛز کھٮ۪ن کَمٕے، ہُمِس اوس کھٮ۪ن زیادٕ، تہٕ مےٚ ٲس سیٖٹ ہُتھ پٲٹھۍ تہٕ مےٚ ٲس سیٖٹ یِتھ پٲٹھۍ، تہٕ کھیل گٔے ختم۔ ییٚلہِ یہِ واپس آو، اگر أمۍ ترٛےٚ چکر کٔرمٕتۍ چھِ، یمیٖنِ مُجرا، کیٛازِ؟ أمِس سمکھیو نا نٮ۪برٕ کَنہِ عبدالغنی حظ۔ اگر یہِ یورٕ گوٚو، وضوٗ کوٚرُن، آو واپس، یہِ ہیٚکہِ تِم ترٛےٚ چکر، ژور چکر مُجرا کٔرِتھ۔ سمجھ آوا؟ یہِ چھِ ژھوٚٹ کتھ حظ۔ یعنی اگر اِنسان أکسٕے کامہِ خٲطرٕ گژھِ، اَکٕے کٲم، نتہٕ اگر نٮ۪بر کَنہِ ترٛاو، أمۍ چیٚیہِ تَماکھ چِلمہِ چیٚیہِ نٮ۪بر کَنہِ، تہٕ تیٚلہِ تہِ مۄکلے کَتھٕے حظ۔ کیٛازِ واریاہ چھِ تِم تہِ کران حظ۔ یا گوٚو دوٚپُن، حال چَمہٕ گژھٕ بہٕ کینٛہہ کولڈ ڈرٛنک چَنہِ یا کینٛہہ چَمہٕ ترٛیش حظ یا کانٛہہ، گوٚو ہوٹلَس کُن حظ۔ تیٚلہِ گٔے ہُم ترٛےٚ چکر، ژور چکر، تِم گٔے کینسل۔ یہِ گژھِ یِہوٚے کٲم کَرُن، یہِ گژھِ کنٹِنیوٗ عبادتَس منٛزٕے روزُن حظ۔ ییٚلہِ یہِ واپس یی، گوٚو ہُم ترٛےٚ چکر، ژور چکر اگر آسہِ کٔرمٕتۍ، تِم یِن أمِس مُجرا۔ اگر أمۍ نٮ۪برٕ کَنہِ کٲنٛسہِ دربار لوٚگ یا بیٚیہِ کانٛہہ کٲم کٔرٕن، تیٚلہِ گٔے ہُم ترٛےٚ چکر۔ یِم چھِ ضروٗری وضاحت آسان طوافَس دوران حظ۔ گوٚو اگر وضوٗ پیٚیہِ ضروٗرت، تیٚلہِ چھُ یِتھ پٲٹھۍ کَرُن۔ اگر شک گوٚو، تیٚلہِ چھُ کَرُن اعتبار کٔرِتھ کَمسٕے۔ ییٚلہِ ستھ چکر اِنسان کٔرۍ، اَمہِ پتہٕ کھالہِ یہِ احرام پھیٚکِس پٮ۪ٹھ بیٚیہِ۔ کیٛازِ پھیوٚک چھُ تھاوُن یَلہٕ صرف اور صرف طوافَس دوران ستن چکرن۔ اگر طوافس دوران نٮ۪ماز آیہِ، یہِ لگہِ تٔتی نٮ۪مازس۔ ییٚتنَس أمۍ نٮ۪ماز لٔجمٕتۍ، ہُم چکر چھِ مُجراہس، ہُم چکر چھِ مُجراہس۔ یہِ چھُ طوافس دوران حظ۔ گوٚو ییٚمہِ ساتہٕ یہِ ستھ چکر مۄکلایہِ، اَمہِ پتہٕ چھِ أمِس مقامِ ابراہیمس پٔتۍ کِنۍ پرنہِ نٮ۪مازس زٕ رکعت۔ مقامِ ابراہیم کیٛاہ چھُ؟ یہِ چھُ حجرِ اسودس سۭتۍ اکھ سُہ شیٖشہٕ، سُہ گُنبد ہیوٗ، اتھ منٛز چھُ سُہ کٔنۍ یتھ پٮ۪ٹھ کھٔسِتھ اوس ابراہیم علیہ السلام کعبٕچ تعمیٖر کران۔ اتھ پٔتۍ کِنۍ چھِ أمِس نٮ۪مازِ زٕ رکعت پرنہِ، مگر چوٗنٛکہِ اتھ پٔتۍ کِنۍ جسٹ لایک أتھۍ پٔتۍ کِنۍ چھُ آسان واریاہ زیادٕ رش، وۄنۍ کوٚت گژھِ؟ یہِ کھسہِ تھوڑا پتھ حظ، یہِ کھسہِ تھوڑا پتھ تہٕ اتنس پرِ یہِ نٮ۪مازس۔ البتہٕ یِم نٮ۪مازِ زٕ رکعت پرنس دوران گژھی ژےٚ پھیوٚک آسُن بنٛد۔ یہِ پھیوٚک چھُ تھاوُن یَلہٕ کر؟ صرف طواف کٮ۪ن ستن چکرن۔ ییٚمہِ ساتہٕ ژٕ نٮ۪مازِ زٕ رکعت لاگکھ پرُن، امہِ ساتہٕ گژھِ آسُن چون پھیوٚک بنٛد، تِکیازِ نٮ۪مازِ دوران پھیٚکۍ یَلہٕ تھاوُن چھُ مکروہ۔ اور اوٚتتھ تام ٲسۍ اَسہِ یِم تھاوٕنۍ پھیٚکۍ یَلہٕ، مگر وۄنۍ چھِنہٕ ضروٗرت۔ اور یِم نٮ۪مازِ زٕ رکعت پرِ اِنسان، یِم کٕم نٮ۪مازِ رکعت؟ یِم چھِ طواف چہِ زٕ رکعت، یِم چھِ طواف چہِ زٕ رکعت۔ اتھ منٛز چھِ سُنت اَسہِ کہِ سورہ فاتحہ پتہٕ پرِ گۄڈٕنِچ رکعت قل یا ایھا الکافرون، دوٚیمہِ رکعت پرِ سورہ فاتحہ پتہٕ سورہ اخلاص، قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ یِم زٕ رکعت نٮ۪ماز پٔرِتھ چھُ سُنت أکِس مُسلمانَس، یہِ پَرِ، یہِ چیٚیہِ پَتہٕ زمزم۔ آبِ زمزم چھُ أتی أمِس پَتہٕ کَنۍ آسان حظ نَلکہٕ لٲگِتھ۔ البتہٕ کوٗشِش گژھِ کَرُن، ٹھنٛڈ گژھِ نہٕ چیوٚن کِہیٖنۍ حظ۔ تَتہِ چھُ آسان ٹھنٛڈ تہِ، تَتہِ چھُ آسان گرم تہِ حظ۔ تِکیٛازِ حٲج صٲب یُس ییٚمہِ علاقہٕ پٮ۪ٹھ آمُت چھُ، أمِس چھُنہٕ ٹھنٛڈ وَیان۔ گۄڈٕنِکی دۄہ گوٚو یہِ حٲج صٲب بٮ۪مار تہٕ پَتہٕ چھِنہٕ أمِس چھٲتۍ کھَسان خراب، ٹھیٖک گژھان رٮ۪تہٕ واد پَتہٕ کِہیٖنۍ حظ۔ لہذا کٔرِتھ کٔرۍزیو احتیاط۔ زمزم چیوٚن آسِوٕ، ٹھنٛڈ چیٚیہِ نہٕ۔ تَتھ چھُ آسان أکِس کولڈَس لیٖکھِتھ حظ not cold, تَمہِ منٛز چیوٚو۔ تہٕ بیٚیہِ اگر باسہِ کہِ یہِ چھُ ٹھنٛڈ زیادٕ، تیٚلہِ چیوٚو کَمٕے دام کھنٛڈ حظ۔ البتہٕ بہتریٖن اَمہِ ساتہٕ چھُ خیال تھاوُن، زمزم چٮ۪نہٕ وِزِ چھِ دُعا گژھان قبوٗل۔ تۄہہِ کٔرِو اللہ تعالیٰ تِم اوقات تہٕ تِم جایہِ نصیٖب حجس دوران، ییٚتہِ تُہُنٛد دُعا قبوٗل گژھِ۔ یِمن اوقاتن منٛز أکِس حٲج سُنٛد دُعا قبوٗل چھُ گژھان، تِمن منٛز چھُ زمزم چٮ۪نہٕ وِزِ تہِ۔ زمزم چٮ۪نہٕ وِزِ گژھِ تھاوُن خاص دُعاہن ہُنٛد اہتمام، تہٕ اللہ تعالیٰ کٔرِن تُہُنٛد دُعا قبوٗل۔ ییٚمہِ ساتہٕ وۄنۍ أمۍ حٲج صٲبن یہِ زمزم چیوٚو، دُعا کوٚرُن، اَمہِ پتہٕ نیرِ یہِ پتھ صفا تہٕ مروہ۔ یہِ چھُ عمرُک ترٛیٚیِم رُکُن۔ عمرہس چھِ ترٛےٚ رُکُن، حجس چھِ ژور۔ عمرہس چھِ ترٛےٚ رُکُن، حجس چھُ اَکوے چیٖز علاوٕ، سُہ گوٚو وقوٗفِ عرفہ۔ وقوٗفِ عرفہ۔ تہٕ ییٚمہِ ساتہٕ حٲج صٲب اَمہِ پتہٕ صفا مروہ کرنہِ گژھٮ۪س، صفا تہٕ مروہ یِم چھِ زٕ پہاڑی۔ کیٛاہ چھِ؟ یِم چھِ زٕ پہاڑی۔ أکِس چھُ ناو صفا، بیٚیِس چھُ ناو مروہ۔ صفا پہاڑی چھِ یِوان نیٚبٕرۍ کِنۍ اَتھٮ۪س، البتہ مروہ پہاڑی چھِ بۄن۔ ییٚمہِ ساتہٕ تَتھ پٮ۪ٹھ کھسان چھِ، اَسہِ چھُ باسان تَلہٕ کَنۍ کھۄر آسان لٔگۍ کَتھ تام کَنہِ کُنتھ۔ سۄ چھَنہٕ اَتھِ یِوان یِتھ پٲٹھۍ سیوٚد، البتہ صفا پہاڑی چھِ یِوان اَتھٮ۪س۔ صفا پہاڑی پٮ۪ٹھ ییٚمہِ ساتہٕ حٲج صٲب ووت، یہِ کَرِ کعبَس کُن بُتھ۔ کیٛاہ کَرِ؟ کعبَس کُن کَرِ یہِ بُتھ۔ یہِ پَرِ ترٛیٚیہِ لَٹہِ اللہ اکبر، اللہ اکبر، اللہ اکبر۔ کٔژِ لَٹہِ؟ پَتہٕ پَرِ اَمہِ پَتہٕ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر۔ لا الہ الا اللہ وحدہ، انجز وعدہ ونصر عبدہ وہزم الاحزاب وحدہ۔ یِم دعا چھِ پَران ترٛیٚیہِ ترٛیٚیہِ لَٹہِ۔ یِم دعا چھِ پَران۔ صفاہَس پٮ۪ٹھ کھسان کھسان اگر تُکُن گژھان گژھان کانٛہہ پَرِ، ان الصفا والمروۃ من شعائر اللہ فمن حج البیت او اعتمر فلا جناح علیہ ان یطوف بہما ومن تطوع خیرا فان اللہ شاکر علیم۔ اگر یہِ آیت یاد آسہِ، یاد پَرِ کُنہِ پٲٹھۍ، پرواے چھُنہٕ کینٛہہ، ضروٗری چھَنہٕ پَرٕنۍ، ضروٗری چھَنہٕ کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ صفاہَس پٮ۪ٹھ واتو، اَمہِ ساتہٕ چھُ قبلَس کُن کَرُن بُتھ۔ اَتہِ نَس چھُ یِوان، صفا پٮ۪ٹھ چھُ یِوان کعبہٕ اَتھِ۔ صفا پٮ۪ٹھ چھُ یِوان مسجد حرام مٔنٛزۍ کعبہٕ اَتھِ، اور کعبَس کُن بُتھ کَرُن۔ اور اگر نہٕ اَتھِ یی، بۄنہٕ کَنہِ چھِ یِم ماربل چھِ، ماربل شیٖٹَن چھِ ڈایریکشن ہٲیِتھ حظ۔ کعبَس کُن چھُ وٕچھُن، کَرُن چھُ ترٛیٚیہِ لَٹہِ اللہ اکبر، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر، لا الہ الا اللہ وحدہ، انجز وعدہ ونصر عبدہ وہزم الاحزاب وحدہ۔ یہِ دعا چھُ پَرُن ترٛیٚیہِ ترٛیٚیہِ لَٹہِ۔ اَتھ منٛز اگر اِنسان باقٕے دعا تہِ کَرِ، طویٖل دعا کَرُن، تِکیٛازِ یِہوٚے چھےٚ سۄ جاے ییٚتنَس ژےٚ نبی کریم صلی اللہ علیہ وسلم ہیٚچھنووُتھ طویٖل دعا کَرُن حظ، خاص کر عمرہَس تہٕ حجَس دوران۔ ییٚمہِ ساتہٕ طویٖل دعا کوٚر، اَمہِ پَتہٕ درٛاو اِنسان حٲج صٲب صفا پٮ۪ٹھ کوٚت ووت؟ مروہ۔ صفا پٮ۪ٹھ مروہَس تام تہِ چھُ سُہ آزاد۔ ژٕ قرآن پَر، درود پَر، ذِکر و اذکار کر، دعا کر، یہِ ژےٚ مرضی تہِ چھے۔ اَتھ منٛز تہِ چھِنہٕ کُنہِ قٕسمٕچ کانٛہہ دعا یا کانٛہہ خاص دعا یِم آز کِتابَن منٛز لیکھِتھ چھِ، تِم چھِنہٕ ثٲبِت اَتنَس۔ أکِس دعاہَس منٛز چھُ آمُت، رب اغفر وارحم انک انت الاعز الاکرم۔ أکِس دعاہَس منٛز چھُ آمُت، البتہ یہِ چھُنہٕ تیوٗتاہ ثٲبِت کینٛہہ، یوٗتاہ ربنا آتنا چھُ اَتنَس ثٲبِت حظ۔ بہرحال، اگر اِنسان پَرِ، پَرواے چھُنہٕ کینٛہہ۔ البتہ خاص یِم دعا، پہلے چکر کی دعا، دوسرے چکر کی دعا، یہِ چھُ سورُے دیٖنَس منٛز نوٚو آمُت ایجاد کرنہٕ خٲطرٕ، تُہٕنٛز عبادت ضایع کرنہٕ خٲطرٕ۔ اَوَے فرموو نبی کریم، وکل بدعۃ ضلالہ۔ صفا پٮ۪ٹھٕ مروہَس تام، یہِ گوٚو اکھ چکر۔ اَتہِ نَس چھُ مردن پٮ۪ٹھ چھِنہ اَسہِ پٮ۪ٹھ کَنۍ یِم سفید راڈ لٔگِتھ حظ۔ أکِس جایہِ چھِ تقریٖباً 10-20 گز چھِ تِم، تَتٮ۪ن چھِ سبز راڈ لٔگِتھ حظ۔ تَتہِ نَس پَکان مرد حضرات تھوڑا تیز۔ یِم مستوٗرات آسان، تِم پَکان پنٛنِس نارمل اندازَس۔ مستوٗرات پَکان نارمل اندازَس منٛز، البتہ مرد حضرات پَکان تیز حظ۔ ییٚمہِ ساتہٕ اِنسان مروہ ووت، مروہ پہاڑی پٮ۪ٹھ تہِ چھُ برابر قبلس کُن بُتھ کرُن، البتہ اَتہِ نَس چھُنہٕ کعبہٕ یِوان اَتھِ۔ اَتہِ نَس چھُ ماربلُک وٕچھُن اَسہِ انداز، تٔتی بیوٗٹھ کھڑا، کوٚر اللہ اکبر، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر، لا الہ الا اللہ وحدہ، انجز وعدہ ونصر عبدہ وہزم الاحزاب وحدہ۔ یہِ دعا چھُ پرُن ترٛیٚیہِ ترٛیٚیہِ لٹہِ، اور اتھ منٛز چھُ پرُن باقٕے دعا تہِ۔ طویل دعا کرُن چھُ، درٛاو وۄنۍ انسان مروہ پٮ۪ٹھٕ واپس صفا۔ صفا ٹُو مروہ گوٚو اکھ چکر، مروہ ٹُو صفا گٔے زٕ، صفا ٹُو مروہ کٔژ گٔے؟ ترٛےٚ۔ مروہ ٹُو صفا کٔژ گٔے؟ صفا ٹُو مروہ پانٛژھ، مروہ ٹُو صفا شےٚ، صفا ٹُو مروہ گوٚو، اینڈ گژھِ کتہِ نس؟ یوٗتاہ کٔرِتھ تہِ چھِ حٲج صٲب آسان پتہٕ 14 چکر کران۔ یورٕ تور اکھ تہٕ چھُ پننِس پانس کران خاکی تور حظ۔ گوٚو ژٕ کرکھ سٹارٹ کتہِ نس؟ صفاہس پٮ۪ٹھ۔ اورٕ یور گٔے یِم ترٛےٚ چکر، گٔے شےٚ، تہٕ اینڈ گژھِ ژےٚ کتہِ نس؟ مروہس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ ژٕ مروہس پٮ۪ٹھ ووتُکھ، ژےٚ چھے وۄنۍ اَکٕے کٲم بقایا، سُہ گوٚو مَس کاسُن۔ یِم خواتیٖن چھِ، خواتیٖن کران پنُن سورُے مَس جمع، پتہٕ ژٹان اتھ أکِس اونٛگلس درمیان۔ اکھ ٲنٛٹ ژٹان یتھ، ییٚمیُک تِہُر یُس آسہِ۔ یِم مرد حضرات چھِ، یِہنٛدِ خٲطرٕ چھُ، اگر یِم، یعنی، چوٗنٛکہِ حج نزدیٖک آسہِ، یِمن چھُ پتہٕ حجس منٛز تہِ مَس کاسُن، تیٚلہِ گوٚو بہتر یِم لاگن مِشیٖن حظ۔ کیٛازِ اگر کمٕے دۄہ ٲسۍ نا پتہٕ، پتہٕ ما چھُ کلس یِوان حظ؟ لۄکٹِس چھُ ہٮ۪کان یِتھ زیادٕ۔ یا اگر کٲنٛسہِ باسان چھُ مےٚ چھُ مَس یِوان ٹھیٖک حظ، سُہ ہیٚکہِ کھوٗر لٲگِتھ۔ البتہ اگر حجس کمٕے دۄہ چھِ، تیٚلہِ گژھِ لاگُن کۄس؟ مِشیٖن۔ مگر گژھِ ژَٹُن ژۄپٲرۍ حظ۔ تَتہِ چھُ آسان أڑۍ، تِم چھِ یَپٲرۍ ژھٮ۪پہٕ دِوان، اَکھ زٕ ژھٮ۪پہٕ، تہِ گژھِ نہٕ کَرُن۔ بلکہِ مَس چھُ یا تہِ کھوٗر لاگٕنۍ، نَتہٕ چھُ مِشیٖن لاگٕنۍ، نَتہٕ چھِ کٮ۪نچی لاگٕنۍ سٲرسٕے کَلَس۔ ییٚمہِ ساتہٕ حٲج صٲبَن یِم چیٖز کٔرۍ، اَمہِ پَتہٕ مۄکلوو أمۍ عمرہ کٔرِتھ۔ کیٛاہ مۄکلووُن؟ عمرہ کٔرِتھ، اور یہِ گوٚو عمرہ نِش آزاد۔ وۄنۍ واتہِ پنٛنِس ڈیرَس پٮ۪ٹھ، اَتہِ کَرِ پَنٕنۍ پَلو، کَرِ لاگہِ۔ وۄنۍ چھُ یہِ مکۃ المکرمَس منٛز بِہِتھ عام زندگی، نارمل زندگی۔ یہِ چھُ وۄنۍ فٲیدٕ تُلان۔ اَوَے چھِ أمۍ سٕنٛدِس حجَس وَنان حجہِ۔ حج شروٗع گژھنَس تام چھُ یہِ تُلان فٲیدٕ۔ یُس یہِ فٲیدٕ أمۍ تُل، اَتھ اگینسٹ چھُ پَتہٕ یہِ پَتہٕ حجَس منٛز اَکھ جانوَر کَران ذبح۔ اَتھ کیٛاہ وَنس ناو؟ ہا؟ گوٚوا مٔشتٕے؟ اَتھ چھِ أسۍ وَنان دَمہِ تمتع یا ہدی۔ اگر مکۃ المکرمُک کانٛہہ اِنسان حجہِ تمتع کَرِ، تٔمِس چھُنہٕ قۄربان کَرُن۔ کیٛازِ؟ سُہ چھُ پنٛنِسٕے گَرَس منٛز۔ سُہ چھُ، اَوَے چھُ اَسہِ تَران فِکرِ کہِ یہِ قۄربان أسۍ کَران چھِ، یہِ چھُ أسۍ حجَس اگینسٹ کَران۔ گوٚو یہِ مسلہٕ مۄکلیو، کانٛہہ دَپہِ ہے، مےٚ کوٚر گَرِ تہِ، وۄنۍ کَرٕ بہٕ گَرِ، ییٚتہِ کَرٕ نہٕ کینٛہہ، ایسا نہیں چلے گا۔ وۄنۍ چھُ ژےٚ پیارُن کوٚتَتھ تام؟ یوٚتَتھ تام 8 ذی الحجہ واتہِ۔ 8 ذی الحجہ ییٚمہِ دۄہ واتہِ، اَمہِ دۄہ چھُ چون حج گژھان سٹارٹ۔ کیٛاہ چھُ گژھان؟ مثلاً، ژےٚ پَتہٕ 5 دۄہ یی نہٕ، 10 دۄہ یی نہٕ یا 20 دۄہ یی نہٕ۔ یِمَن گۄڈٕ فلایٹ آسہِ، تِمَن چھِ مدیٖنہ تہِ نِوان اَڑٮ۪ن، یا تِم چھِ أتی آسان حظ۔ ییٚمِس یِتھ پٲٹھۍ فلایٹ شیڈوٗل آسہِ، تٔمِس چھِ تیٖتیٛاہ دۄہ گُزارٕنۍ عمرہ پَتہٕ حظ۔ کیٛازِ عمرہ کَرِ گۄڈٕنِکہِ دۄہ حظ، کَرِ نا؟ اَمہِ پَتہٕ چھُ یہِ 5-6 دۄہَن یا 10 دۄہَن چھُ یہِ بِہِتھ کَتہِ مَکَس منٛز۔ أمِس چھُ پیارُن وۄنۍ 8 ذی الحجہ۔ 8 ذی الحجہ ییٚمہِ دۄہ واتہِ، اَمہِ دۄہ چھُ أمِس گژھان حج سٹارٹ۔ کیٛاہ چھُ گژھان؟ 8 ذی الحجہ چھُ أمِس حجٕچ نیت کَرٕنۍ۔ أمِس کیٛاہ وَنان؟ ییٚلہِ أمۍ احرام لوگ پنٛنِس ڈیرَس پٮ۪ٹھ 8 ذی الحجہ، أمِس وَنان، اَتنَس کَرِ یہِ اعلان، "لبیک اللہم حجا"۔ گۄڈٕنٮ۪تھ کیٛاہ کَرِ أمۍ جہازَس منٛز؟ "لبیک اللہم"۔ مگر وۄنۍ کیٛاہ کَرِ؟ وۄنۍ لاگہِ حجُک احرام۔ اَمہِ دۄہ وَنہِ، "لبیک اللہم حجا"۔ اَمہِ دۄہ وَنہِ، "لبیک اللہم"۔ یہِ کَتہِ کَرِ یہِ؟ پنٛنہِ ڈیرٕ پٮ۪ٹھ۔ تِکیٛازِ ڈیرٕ پٮ۪ٹھٕے چھُ أمِس وۄنۍ۔ البتہٕ اَتھ منٛز چھُ کُنہِ ساتہٕ گورمٮ۪نٛٹ کَران حظ، کُنہِ ساتہٕ کیٛاہ، ہمیشہِ۔ أمِس اوس 8 ذی الحجہ واتُن کوٚت؟ مِناہَس۔ مگر اگر سارنٕے لُکَن پیاران نا گورمٮ۪نٛٹ، یِمَن کَران ٲٹھمہِ، تیٚلہِ واتان أڑۍ شامَس۔ اَوَے چھِ حاجَن کَڑان راتھ کیُتھُے۔ عزیٖزیَس منٛز یہِ ڈیرٕ آسہِ یا کُنہِ جایہِ آسہِ ڈیرٕ، تۄہہِ کَڑنو راتھ کیُتھ واتان کوٚت؟ مِناہَس منٛز۔ البتہ اَتنَس اوسُس بہٕ وَنان حٲج صٲبَس مَشوَرٕ کہِ اگر اَکھ حٲج صٲب، مگر پرٛابلِم گژھِ یہِ کہِ تٔمِس کَرَن سٲری کٲشِر پٲٹھۍ سُہ نا سُہ تنقیٖد، تان تان کَرنَس حظ۔ دَپَس، "ہے، ژٕ کیٛاہ چھُکھ کَران حظ؟ یہِ کُس دیٖنا ہووُتھ ژےٚ آز؟" ییٚتہِ چھِنہ پرٛابلِم، ییٚتہِ چھِ کٲشِر پرٛابلِم کہِ ییٚتہِ چھُ دَپان کانٛہہ جٲہِل، مےٚ کیٛازِ چھَنہٕ پَے؟ یہِ چھُنہٕ کٔشیٖرِ منٛز یوت حظ۔ یہِ چیٖز وٕچھ اَسہِ صرف کٔشیٖرِ منٛز۔ ییٚتہِ چھُ جٲہِل وَنان، مےٚ کیٛازِ چھَنہٕ پَے؟ اَہَن، ژےٚ چھے نہٕ پَے، سُہ ما چھُ میون قصوٗر؟ ییٚتہِ بوٗز نا کٲنٛسہِ نٔو کَتھ، ہے، کیٛاہ ووٚن آز؟ یہِ چھِ کٔشیٖرِ منٛز مےٚ اَسہِ کوٚرمُت رِیَلایز کہِ کٲشُر چھُ وَنان، مےٚ کیٛازِ چھِنہٕ پَے؟ اَہَن، سُہ اوس گَنٛڈٕ ٲلوٕ کٕنان، تَتھ کیٛاہ کَرِ یہِ؟ بیٛاکھ اوس، تٔمۍ ٲس محنت کٔرمٕژ، تٔمِس چھِ پَے لٔجمٕژ۔ اگر ژےٚ بوٗزُتھ، تقاضہٕ چھُ، ادبُک تقاضہٕ، یہِ دَپہِ ہے، نہ، مےٚ ٲس نہٕ پَے، مےٚ بوٗز آز حظ۔ مگر ییٚتہِ چھُ اُلٹہٕ گژھان۔ بہرحال، یہ میرا چیپٹر نہیں ہے۔ مسلہٕ چھُ اَکھ چیٖز، بہٕ اوسُس حٲج صٲبَس کُنہِ ساتہٕ وَنان مَشوَرٕ، نیر ژٕ، ژےٚ کَڑنَے نا کالَے حظ۔ ژےٚ کَر چھُ گژھان حج شروٗع؟ 8 ذی الحجہ۔ یہِ لاگہِ قمیٖض یَزار، بیٚیہِ تُلہِ احرام سۭتۍ حظ۔ واتہِ کوٚت؟ مِنا۔ مِنا ییٚمہِ دۄہ یی أمِس ظہر نٮ۪ماز، أمِس چھِ مِناہَس منٛز ظہر، عصر، مغرب تہٕ عشاء، بیٚیہِ 9 ذی الحجُک فجر پَرُن، پانٛژھ وقت۔ اور یہِ دۄہ گُزارُن مِناہَس منٛز چھُ سُنت۔ یعنی اگر کانٛہہ اِنسان دَپہِ، بہٕ ہسا گژھٕ سیوٚدُے ڈایریکٹ عرفات، کوئی حرج نہیں۔ سمجھ آوا؟ مِناہَس منٛز 8 ذی الحجہ، ظہر، عصر، مغرب، عشاء تہٕ 9 ذی الحجُک فجر پَرُن، یِم چھِ سُنت۔ اگر کانٛہہ اِنسان دَپہِ، سُہ ہسا گژھِ ڈایریکٹ، پَرواے چھُنہٕ کِہیٖنۍ۔ البتہ أمِس کیٛاہ چھُ گژھان حظ؟ اگر یہِ حٲج صٲب تُلہِ ہے نا پَنُن پَلو لٲگِتھ حظ، بیٚیہِ تُلہِ ہے احرام سۭتۍ، 8 ذی الحجہ آسہِ یہِ پَنٕنِس ٹٮ۪نٛٹَس منٛز، أمۍ کَرِ ہا غسل اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ کَرِ ہا غسل، اَمہِ پَتہٕ لاگہِ ہے احرام، أتی کَرِ ہے یہِ نیت، لبیک اللہم حجا۔ مگر توٚتَتھ تام کیٛاہ گُزراوُن أمِس حٲج؟ اس کا ذمہ دار میں نہیں ہوں۔ کیٛازِ اِنسانَس چھُ اگر دیٖن اَسہِ سہوٗلت دِوان چھُ، اَسہِ پَزِ اَمیُک فٲیدٕ تُلُن۔ مگر ییٚتہِ چھُ لا علم پَتہٕ عٲلمَس کیٛاہ کَران؟ تۄہہِ چھَنا پَے، مثلاً تۄہہِ لٔجوٕ پَے، تُہۍ زَن کٔرِو اَتھ پٮ۪ٹھ عمل حظ۔ تۄہہِ کَرنو کٲشِر پٲٹھۍ أڑۍ توٚتَتھ۔ البتہ یہِ آپشن، تِکیٛازِ چون حج چھُ گژھان شروٗع 8 ذی الحجہ۔ سُہ چھُنہٕ دوٗر گژھان کینٛہہ۔ وۄنۍ دَپو اگر ژٕ جِداہَس منٛز چھُکھ، ژےٚ چھِ پننی گرِ کَرٕنۍ نیت حظ۔ چوٗنٛکہِ ژٕ چھُکھ مکس منٛزٕے حظ۔ اگر اِنسان چاہے ڈیرٕ پٮ۪ٹھ یا کَتنَس کَرِ مِناہَس منٛز، أمِس کیٛاہ چھِ وَنان؟ لبیک اللہم حجا۔ تہٕ گوٚو یہِ حجَس منٛز دٲخِل۔ اَمہِ پَتہٕ چھُ أمِس اَصلی سُنت حِساب أمِس گُزارُن ظہر نٮ۪ماز، عصر نٮ۪ماز، مغرب نٮ۪ماز، عشاء نٮ۪ماز تہٕ 9 ذی الحجُک فجر اوس أمِس پَرُن کَتہِ؟ مگر ہوتا ایسا نہیں ہے۔ ییٚلہِ حٲج صٲبَس کالہٕ چھِنہ کَڑان، یہِ چھُ فجر تہِ پَران کَتہِ؟ مِناہَس منٛز۔ یہِ چھُ ٹٮ۪نٛٹَس منٛز آسان ووتمُت فجرَس۔ أڑۍ چھِ واتان فجر پَتہٕ۔ وۄنۍ اوس أمِس پَتہٕ 9 ذی الحجہ نیرُن مِنا منٛز کر؟ فجرِ پَتہٕ۔ أمِس اوس ظہر برونٛٹھ برونٛٹھ واتُن حظ، مگر ہوتا ایسا نہیں ہے، بلکہِ أمِس چھِ کالَے کَڑان اَتہِ۔ أمِس چھِ فجر نٮ۪ماز کَتہِ دِوان؟ میدانِ عرفاتَس منٛز۔ اَتھ چھُنہٕ حرجہِ کِہیٖنۍ، تِکیٛازِ یہِ چھُ انتظامات۔ اگر حٲج صٲب دَپہِ نا، بہٕ حظ گژھَے پنٛنِس ٹایمَس پٮ۪ٹھ، تیٚلہِ واتہِ یہِ شامَس عرفات۔ تیٚلہِ واتہِ یہِ شامَس۔ البتہ اَتہِ نَس چھُ مےٚ اَکھ گُزٲرِش کَرٕنۍ کہِ ییٚمہِ ساتہٕ تُہۍ کالَے کَڑنو کَتہِ؟ مِنا منٛز واتنو کوٚت؟ میٛٲنۍ چھو گُزٲرِش، اَتھ رٲژ شۄنٛگۍزیو، کھۄر وَرٲے شۄنٛگۍزیو۔ صُبحَس پٔرِو نٮ۪ماز، شۄنٛگۍزیو بیٚیہِ۔ کیٛاہ کٔرِو؟ تِکیٛازِ چانہِ زندگی منٛز چھُ اَکوے، اَتھ پیٖریڈَس منٛز اَکوے قۭمتی وقت، سُہ گوٚو ظہر نٮ۪مازِ پٮ۪ٹھٕ مغرب نٮ۪مازِ تام۔ یہِ چھُ عرفات کِس میدانس، ییٚتہِ ژےٚ اللہ تعالیٰ گۄناہن کَرِ۔ مگر ہوتا کیا ہے، یہِ حٲج صٲب ییٚلہِ چھُنہ عرفات واتان، درٛاو یہِ نٮ۪بر، چھُ دِوان یہِ چکرا، چھُ چکر واتان واتان تہٕ ووت یہِ خبر روو یہِ حظ۔ تہٕ نَتہٕ چھِ أمِس پَے لگان میون ٹٮ۪نٛٹ کَتہِ چھُ، تَتہِ چھُ سیلاب اکھ آسان حظ۔ بیٚیہِ چھِ أمِس پَتہٕ وَتھ تہِ روزان پَیی حظ۔ یہِ چھُ پَنٕنۍ وقت کران ضایع حظ۔ یا لاجہِ یِمو کَتھٕ کَرنہِ، ییٚلہِ پَتہٕ ظہر نٮ۪ماز یِمو بَتہٕ کھیوٚو نہ حظ، پَتہٕ چھِ شۄنٛگان۔ وہ ناداں گر گئے سجدے میں، کیٛاہ وَنان چھِ، جب وقتِ، سٲنۍ کیٛاہ چھِ کَران؟ وہ ناداں گر گئے نیند میں جب وقتِ قیام آیا۔ ظہر نٮ۪مازِ پٮ۪ٹھ مغرب نٮ۪مازِ تام چھُ أکِس حٲج سٕنٛدِ زندگی ہُنٛد ساروی کھۄتہٕ قۭمتی وقت۔ یہ وہ وقت ہے جب اللہ آپ کو دیکھ کر فخر کرتا ہے۔ ییٚمہِ ساتہٕ ژےٚ اللہ تعالیٰ سرٹیفکیٹ دی، نیر، آز کوٚر مےٚ چانٮ۪ن گۄناہن، اللہ تعالیٰ دِنو توفیٖق۔ اَوَے چھُس بہٕ وَنان کہِ اَتھ رٲژ کٔرۍزیو آرام، فجر نٮ۪ماز پٔرِو، شۄنٛگۍزیو بیٚیہِ حظ۔ شۄنٛگۍزیو، زورٕ شۄنٛگۍزیو، تِکیٛازِ تُہۍ گٔژھِو آسٕنۍ ظہر نٮ۪مازِ پَتہٕ پَتہٕ چُست۔ تِکیٛازِ نبی صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ چھُ کیٛاہ؟ تِمو پٔر ظہر تہٕ عصر نٮ۪ماز جمع بین الصلاتین، جمع تقدیٖم۔ کَتہِ پٔرٕکھ؟ حدوٗدِ عرفہٕ نٮ۪بر، بطنِ عُرنہ۔ اَمہِ پَتہٕ ژایہِ نٮ۪ماز پٔرِتھ، ژایہِ پَتہٕ کوٚت؟ میدانِ عرفاتَس۔ مگر چوٗنٛکہِ حٲجِس چھُنہٕ مُمکِن کہِ یہِ چھُ آسان، یہِ چھُ فجرسٕے آسان ووتمُت کوٚت؟ میدانِ عرفاتَس منٛز۔ البتہ کیٛاہ کَرِ وۄنۍ؟ یہِ کَرِ اوٚتَتھ تام اَصٕل پٲٹھۍ آرام حظ۔ ظہر نٮ۪ماز پٔر أمۍ، ظہر نٮ۪ماز پٔر أمۍ جمع تقدیٖمَس سۭتۍ۔ اَمہِ پَتہٕ لاگہِ یہِ اللہ تعالیٰ سٕنٛدِس دربارَس منٛز عاجزی تہٕ اِنکِسٲری کَرٕنۍ۔ پَتہٕ کیٛاہ چھِ گژھان؟ ڈلگام چھو پَے؟ ڈلگام چھُنہ بوٗزمُت حظ؟ دَپان ڈلگامُک شب گژھِ حظ۔ پَتہٕ چھِ حٲج دَپان، نہ سا، اَتہِ چھا پَرٕنۍ زٕ رکعت کِنہٕ اَسہِ چھا پَرٕنۍ برابر نٮ۪ماز؟ لٲج یِمو لڑٲے حظ۔ یِم چھِ أتھۍ ہٲرنہِ۔ ہتا مہ بَنہِ مُفتی، تُہۍ کٔمۍ مُفتی بَنہِ؟ یہِ چھِ مُفتِیَن ہٕنٛز لڑٲے ییٚتہِ کٔشیٖرِ منٛز۔ تِمو مۄکلٲوہَس۔ کٲنٛسہِ آسہِ پَرٕنۍ زٕے رکٲژ، سُہ گوٚو بہتر، کیٛازِ نبی سُنٛد طریٖقہٕ۔ کٲنٛسہِ آسہِ پَرٕنۍ ژور، حرجہِ چھُنہٕ۔ اَمہِ سۭتۍ حج بٲطِل گژھِ نہٕ۔ مگر حٲج کیٛازِ لَگان؟ یِم چھِ مُفتی بَنان۔ لٔجِکھ لڑٲے کَرٕنۍ، یُس گوٚو ڈلگامُک شب حظ۔ اَدٕ ژےٚ کۄس کٲم چھِ؟ کَر پانَس کٲم۔ یہِ چھِ ہوتا کیٛاہ؟ اَسہِ چھِنہ، اَسہِ چھِ وٕچھمٕتۍ حظ۔ کیٛازِ الحمدللہ مےٚ چھِ زندگی منٛز 22 حج کٔرمٕتۍ حظ۔ عمرہ چھِنہٕ تعداد یہِ۔ مگر گژھان کیٛاہ چھُ؟ بہٕ چھُس تی وَنان تۄہہِ، تۄہہِ آسِوٕ واریاہَن اَسُن یِوان، یہِ کیٛاہ وَننَس؟ أسۍ چھِ تی وَنان، یہِ أسۍ وٕچھان چھِ۔ حٲج صٲب چھِ ظہر پٮ۪ٹھ عصرَس، یعنی مغربَس تام کوٗتاہ ٹایم چھُ أمِس قۭمتی؟ درٛاو یہِ ظہر نٮ۪ماز پٔرِتھ، بہٕ دِمَے چکرا حالَس۔ اَتہِ چھِ سعودی عربس منٛز آسان جوٗس بٲگراوان، باقٕے چیٖز بٲگراوان، یَتھ نہٕ کانٛہہ اندازٕے چھُ۔ گوٚو یہِ گاڑِ آویزانس۔ پکناوان چھِ آسان پتہٕ تِمن آسان احرام چھُ آسان پتہٕ کھولمُت، چھِ تِم بۄکسس منٛز آسان پھیران۔ دَپان، ژےٚ کُس بۄچھر چھِ؟ ژےٚ 5 لچھ، 6 لچھ خرچٲیِتھ، وۄنۍ چھُ گژھان یِمن 10 ریالن لُکن سۄ پتہٕ حظ۔ واللہ ہم نے ایسے بھی دیکھا ہے۔ حٲج صٲب چھِ پتہٕ آسان بۄہرٮ۪ن منٛز ساران تِم جوٗس۔ میں آپ کو ایک ہی بات کہتا ہوں کہ چٲنِس عبادتس چھُ ژوٗر پتے۔ یہِ کری ژےٚ گانگل۔ کُنہِ ساتہٕ لڑٲے کٔرِتھ، کُنہِ ساتہٕ ہۄتھ، کُنہِ ساتہٕ یَتھ۔ آپ کو کیا کرنا ہے؟ اہن حظ، اگر ژٕ یور آکھ وٕنکیٚس کَمہِ موٗجوٗب؟ مےٚ گوٚژھ حج گژھُن، حجِ مبروٗر۔ تۄہہِ وَنیو سارنٕے حٲج۔ أزکی پٮ۪ٹھَے وَنیو تۄہہِ حٲج۔ وَنیو حظ؟ مگر حٲج کُس چھُ؟ حٲج چھُ سُے۔ اَوَے چھِ علماء وَنان کہِ ییٚلہِ تہِ تُہۍ کانٛہہ عمل کٔرِو، کٲنٛسہِ اِنسانَس چھُنہٕ ڈٮ۪کَس یِوان لیکھنہٕ، أمِس کٔر اللہ تعالیٰ ہن قبوٗل۔ البتہ أمِس چھُ اَمہِ پَتہٕ اللہ تعالیٰ نیک اعمال کرنُک توفیٖق دِوان۔ ماہِ رمضان چھُنہ؟ کٔمِس کٔمِس گوٚو ماہِ رمضان قبوٗل؟ یُس آز تہِ پانٛژھ وقت پَران۔ یِمو صرف ماہِ رمضانَس منٛز مسجد وٕچھ، آز چھِنہٕ کُنی۔ زٲنۍ زِ کہِ تِہِنٛز عبادت چھیی نہٕ قبوٗل۔ بٔلۍ وقتی طور پرٛیکٹِس کران حظ۔ گوٚو، اَسہِ چھِ یِم چیٖز ذہنَس منٛز تھاوٕنۍ۔ نمبر 1، مےٚ چھُ وٕنکیٚس سفید پَلو لٲگِتھ۔ بہٕ کوٚرُس اللہ تعالیٰ ہَن گۄناہَن نِش پاک تہٕ صاف۔ وۄنۍ چھُ مےٚ احتیاط کَرُن زِندگی منٛز، تِکیٛازِ حجہِ پَتہٕ چھُ آسان اَکھ، بہٕ چھُس کٲشِرۍ حٲج کیٛاہ چھِ گژھان حظ؟ یِم چھِ گژھان ییٚلہِ زِندگی ہُنٛد ٲخری مرحلہٕ واتان حظ۔ پَتہٕ کیٛاہ چھُ؟ اَمہِ پَتہٕ چھُ وۄنۍ کَمیُک آلو؟ قبرِستان۔ گوٚژھ آسُن تَتھ لایق۔ أسۍ چھِ وَنان، مثلاً، کُنہِ ساتہٕ ہیٚکہِ جوان تہِ مٔرِتھ حظ۔ البتہ أسۍ وَنو، کم سے کم وۄنۍ چھِ زِندگی چھِنہٕ آسان کانٛہہ حد آسان حظ۔ اَمہِ پَتہٕ کیٛاہ چھُ وۄنۍ آسان؟ اَمہِ پَتہٕ گوٚژھ آسُن أمِس حُسنِ خاتمٕچ فِکِر۔ مگر ہوتا نہیں ایسا۔ أمِس چھِ شیطان پَتَے آسان لٔگِتھ حظ۔ اَوَے ووٚن اَسہِ کہِ حٲج صٲب چھُ 5 لَچھ، 6 لَچھ خرچاوان، مگر پَتہٕ چھُ تَتہِ آسان عرفات کِس مٲدانَس منٛز۔ ژاو أمِس الکھنَس، وۄنۍ گژھٕ بہٕ فلٲنۍ پہاڑَس پٮ۪ٹھ، وۄنۍ گژھٕ بہٕ ہۄتھ نٮ۪ماز پَرنہِ، وۄنۍ کَرَے بہٕ ہُہ۔ بیٚیہِ أڑۍ چھِ لاگان لَڑٲے، نہ سا زٕ چھا پَرنہِ کِنہٕ ژور چھِ پَرنہِ؟ تہٕ أتھۍ سۭتۍ چھِ۔ ژٕ کیٛاہ کَرَکھ کٲم؟ فرموو نبی کریم صلی اللہ علیہ وسلم، "افضل الدعاء ما قلت انا والنبیون من قبلی۔" بہتریٖن دعا یُس مےٚ برونٛٹھ مےٚ کوٚر تہٕ مےٚ برونٛٹھ انبیاء کرامو کوٚر، کیٛاہ؟ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر۔ حالانکہ اَمِکۍ الفاظ چھِنہٕ دوٗرۍ کینٛہہ، البتہ یہِ چھُ رۄب سٕنٛز تعریٖف۔ ییٚلہِ ژٕ رۄب سٕنٛز تعریٖفن منٛز یوٗتاہ محو گژھکھ، اللہ تعالیٰ چھُ علیم بذات الصدور۔ تٔمِس چھُنہٕ رۄبس پتہٕ پرٛژھُن، "رۄبا، وۄنۍ کر مےٚ ہُہ چیٖز ادا، وۄنۍ چھُ مےٚ ہُہ چیٖز، وۄنۍ چھُ مےٚ،" تِکیٛازِ سُہ چھُ سٲری سٲنۍ دِلٕکۍ حال۔ ییٚلہِ ژٕ رۄب سٕنٛدِس تعریٖفس منٛز یوٗتاہ محو گژھکھ، اللہ تعالیٰ کرِ چٲنۍ حاجات انشاءاللہ سٲری پوٗرٕ۔ اللہ تعالیٰ کٔرِن سٲنۍ حاجات پوٗرٕ۔ گوٚو، میدانِ عرفاتس منٛز کیٛاہ چھُے ژےٚ؟ جمع تقدیٖم، ظہر تہٕ عصر یِکوَٹَے پَرُن، اور اَمہِ پَتہٕ چھُ رۄب سٕنٛدِس دربارَس منٛز کٲشِر پٲٹھۍ سُہ وان لاگُن، خاص کر عصر نٮ۪مازِ پَتہٕ، خاص کر ییٚمہِ ساتہٕ ژےٚ وقت واتی غروٗبُک آفتاب، غروٗبِ آفتابُک وقت واتہِ نزدیٖک۔ یہِ چھُ چانہِ خٲطرٕ سُہ وقت جس کی آپ کوئی قیمت معلوم نہیں کر سکتے۔ ییٚمہِ ساتہٕ وۄنۍ یہِ اِنسان غروٗبِ آفتاب گوٚو، وٕنۍ کَتہِ چھُ یہِ؟ غروٗبِ آفتاب برونٛٹھ ہیٚکہِ نہٕ حٲج صٲب نیٖرِتھ کینٛہہ۔ یہِ چھُ حجُک اہم رُکُن۔ وقوفِ عرفہ کرُن چھُ حجُک اہم رُکُن۔ فرموو نبی کریم، "الحج عرفہ"، حج چھُ عرفے۔ حالانکہ حجس منٛز چھِ احرام لاگُن، طواف کرُن، صفا مروہ کرُن، یِم تہِ چھِ ارکان، مگر فرمووُکھ، "الحج عرفہ"، حج چھُ عرفہ۔ گوٚو، اتھ رُکنس چھِ زیادٕ اہمیت۔ میدانِ عرفاتس منٛز اژُن کُنہِ تہِ ٹایمہٕ خٲطرٕ، ظہرٕ پٮ۪ٹھٕ مغربس تام، یہِ چھُ رُکُن۔ مگر ظہرٕ پٮ۪ٹھٕ مغربس تام اتہِ قرار کرُن چھُ واجب۔ سمجھ آوا؟ کیٛاہ آو نہٕ سمجھ؟ یُس انسان میدانِ عرفاتس منٛز ژاو، کُنہِ تہِ ٹایمہٕ خٲطرٕ، مِنٹس، 2 مِنٹن، 10 مِنٹن، أمۍ کوٚر رُکُن ادا، رُکُن گوٚو ادا۔ مگر واجب پیٚو أمِس۔ واجب کیٛاہ چھُ أمِس؟ ییٚمہِ ٹایمہٕ پٮ۪ٹھٕ یَتھ ٹایمس تام چھُ ژےٚ أتی روزُن۔ سمجھ آوا؟ یِم چھِ زٕ چیٖز۔ صرف اینٹری کرٕنۍ میدانِ عرفاتس منٛز، یہِ چھُ رُکُن۔ امہِ بغٲر اگر نہٕ کانٛہہ میدانِ عرفاتس منٛز ژاو، اس کا حج نہیں ہے۔ وۄنۍ اگر کانٛہہ ژاو، یہِ درٛاو واپس، گوٚو أمِس چھُ دم دیُن۔ تِکیٛازِ مےٚ ووٚن گۄڈٕنیتھٕے کہِ سون حج، نماز، روزٕ، زکوٰۃ، یِمن چھِ بنان ترٛیٚیو چیٖزو سۭتۍ۔ اکھ گٔے ارکان، بیٚیہِ گٔے واجبات، تہٕ بیٚیہِ گٔے سُنت۔ رُکُن پیوٚو اِنسانَس عمدن یا سہون، عبادت گٔے باطل۔ واجب پیوٚو عمدن، عبادت گٔے باطل۔ البتہ سہون پیوٚو، اَتھ چھُ پینلٹی۔ اگر نمازِ منٛز واجب پیٚیہِ، سجدے سہو۔ اگر حجس منٛز یا عمرہس منٛز واجب پیٚیہِ، اَتھ چھُ دم پٮ۪وان دیُن، قۄربان کرُن۔ سُنت کیٛاہ چھِ أسۍ کران؟ سُنتہٕ سۭتۍ چھِ اَسہِ سانہِ عملہِ زیادٕ اجر میلان۔ اَمہِ پتہٕ چھُ أمِس اِنسانَس ظہر نمازِ پٮ۪ٹھٕ مغربس تام کیٛاہ کرُن؟ بالکل عاجزی تہٕ انکسٲری۔ رۄبَس کَرُن زارٕ پار، تِکیٛازِ اَکھ اِنسان چھُ 40، 50، 60 ؤرِین، ییٚلہِ نہٕ یہِ گۄناہ کران کران تھوٚک، اَتِس اَتھ پٔہرَس کیٛازِ تھَکہِ؟ رۄبَس چھُنہ کٲشِر پٲٹھۍ زارٕ پار کَرُن، اللہ تعالیٰ گوٚژھ اَسہِ مغفرت۔ مغرب ییٚمہِ ساتہٕ ووت، یعنی غروٗبِ آفتاب گوٚو، وُنہِ چھُ یہِ عرفاتَس منٛزٕے۔ حالانکہ غروٗبِ آفتاب پَتَے چھُ أمِس مغرب نٮ۪مازِ ہُنٛد وقت، مگر أمِس چھِنہٕ اَتہِ نَس یہِ نٮ۪ماز پَرٕنۍ، یہِ چھُ دیٖن۔ أکِس اِنسان سٕنٛزِ زِندگی منٛز چھُ اَکوے مرحلہٕ یِوان، ییٚمہِ ساتہٕ یہِ نٮ۪ماز پننہِ وقتہٕ ڈٔلِتھ چھُ پَران، بیٚیہِ شرعن۔ شرعن۔ اَتہِ نَس چھُ أمِس شرعی طور اِجازت، حُکُم، کہِ اَتہِ نَس چھَنہٕ ژےٚ مغرب پَرٕنۍ کِہیٖنۍ حظ۔ نیرِ یہِ اَمہِ پٮ۪ٹھ، عرفات پٮ۪ٹھ نیرِ یہِ، کوٚت واتہِ یہِ؟ مُزدلفہ۔ مُزدلفہ ییٚمہِ ساتہٕ یہِ واتہِ، یہِ کر واتہِ، کیٛاہ واتہِ؟ اَمہِ ساتہٕ آسہِ نہٕ مغرب وقت کِہیٖنۍ حظ۔ اَمہِ ساتہٕ آسہِ ضروٗری عشاء وقت۔ تِکیٛازِ مغرب ٹُو عشاء چھُ آسان تقریٖباً 1.25 گھنٹہٕ، 1.5 گھنٹہٕ۔ حٲج صٲبَس چھِ کم سے کم لگان 2 گھنٹہٕ، کم سے کم۔ چاہے یہِ گاڑِ منٛز گژھِ یا پیدل گژھِ، 2 گھنٹہٕ، 3 گھنٹہٕ، 4 گھنٹہٕ چھِ ہٮ۪کان لٔگِتھ حظ۔ گوٚو ییٚمہِ ٹایمہٕ یہِ واتہِ، اَتہِ آسہِ ہمیشہِ عشاء وقت۔ اور عشاء وقتس ییٚمہِ ساتہٕ یہِ واتہِ، اَتہِ کَرِ یہِ جمع تاخیٖر۔ ترٛےٚ رکٲژ مغربٕچ، زٕ رکٲژ عشاء تہٕ بیٚیہِ پَرِ وِتر۔ اَمہِ پَتہٕ کیٛاہ کَرِ؟ پَتہٕ ترٛایہِ آرام۔ وٕچھ، اَتہِ تہِ وٕچھ اَسہِ عجیٖب اَکھ چیٖز اَکھ حظ۔ درٛاے قۄدٕ کٔرۍ، دَپان، ہے، یہِ راتھ کَتہِ یی اَسہِ؟ کیٛاہ وَنان؟ الفاظ چھِ آسان، ہے، یہِ راتھ کَتہِ یی سانہِ زِندگی؟ یہِ کَرو أسۍ شبِ بیدٲری منٛز۔ وٕچھ، کُنہِ ساتہٕ چھُ أکِس اِنسان سٕنٛز یِہوٚے عبادت أمۍ سٕنٛدِ خٲطرٕ وبال بَنان۔ اَتھ رٲژ منٛز چھُے ژےٚ آرام کَرُن سُنت، سُنت کیٛاہ ضروٗری۔ اَتھ رٲژ منٛز ہرگاہ ژٕ قیام کوٚرُتھ، ژےٚ کٔرٕتھ معصیت، ژےٚ کٔرٕتھ نافرمٲنی حضرت رسوٗلِ کریم۔ اَوَے چھُنہٕ دیٖن سانہِ مِزاج حساب، دیٖن چھُ سُے یہِ اَسہِ فرمو نبی کریم۔ اَتھ رٲژ منٛز کیٛاہ چھُے کَرُن ژےٚ؟ آرام۔ نَتہٕ کیٛاہ چھِ اکثر وَنان؟ ہے، یہِ راتھ یی حظ سانہِ زِندگی منٛز۔ اَسہِ چھِ واریاہ وٕچھمٕتۍ حظ، کٲکِل کران حظ۔ ہے، یہِ راتھ یی سانہِ زِندگی منٛز۔ یہِ یی نہٕ پٔزۍ پٲٹھۍ کِہیٖنۍ۔ مگر تَمہِ مطلب ما گوٚو ژٕ کَرَکھ پَتہٕ مَنمٲنی؟ أسۍ ما چھِ نبیَس پٮ۪ٹھ، نعوذ باللہ؟ أسۍ چھِ نبی سٕنٛدۍ اُمتی۔ آپ کو یہ کرنا ہے کرو، آپ کو یہ نہیں کرنا ہے مت کرو۔ اَتہِ چھَنہٕ قۄدرَت کیوں اور کیسے چھُیی نہٕ اَتہِ نَس۔ بہرحال، اللہ تعالیٰ دِتو توفیٖق نبی سٕنٛدِس سُنتَس پٮ۪ٹھ عمل کرنُک۔ مُزدلفَس منٛز چھِ ژےٚ ظہر، یۄس مغرب تہٕ عشاء پَرُن، اَمہِ پَتہٕ چھُ کَرُن آرام۔ کیٛاہ چھُ کَرُن؟ سُنتُک طریٖقہٕ چھُ، ییٚمہِ ساتہٕ حٲج صٲب مُزدلفَس منٛز فجر نماز ادا کرِ، فجر نماز ادا کرنہٕ پتہٕ چھُ نبی کریم سُنٛد سُنت کہِ تِمو کوٚر طویل دعا۔ کیٛاہ کوٚرُکھ؟ طویل دعا۔ یوٚتَتھ تام کوٚرُکھ دعا کہِ سٲرسٕے آیہِ لایٹ، مگر آفتاب اوس وُنہِ کھسنٕے۔ آفتاب کھسنہٕ برونٛٹھ ییٚمہِ ساتہٕ سٲرسٕے روشنی پھٔہلے، درٛایہِ رسول اللہ صلی اللہ علیہ وسلم کوٚت؟ مُزدلفہ پٮ۪ٹھٕ مینا۔ مگر حٲج صٲبَس چھُنہٕ یہِ موقعہٕ یِوان۔ یِم پرٛایویٹ وٲلۍ چھِ آسان، تِمَن چھُ یِوان موقعہٕ۔ یِم گورمٮ۪نٛٹَس سۭتۍ چھِ آسان، تِمَن چھِ نٮ۪صٕف رٲژٕے کَڑان حظ۔ البتہ تھٲیزیو خیال، وٕنکٮ۪س چھُ تُہٕنٛدِس حجَس تہِ یِوان مذاق کرنہٕ حظ کُنہِ ساتہٕ حظ۔ اگر ژےٚ باسیوُے کہِ مےٚ گٔے نہٕ وٕنہِ گھنٹہٕ تہِ وٕنہِ مُزدلفَس منٛز، ڈرٛایورَن چھُ دَپان، ہے وَلہٕ مۄکلاو پَنٕنۍ کٲم، تِکیٛازِ ییٚمہِ ساتہٕ یہِ، یِمَن ما چھُ کانٛہہ آسان، کانٛہہ گورمٮ۪نٛٹ حجَس چھِ یِہوٚے پرٛابلِم حظ۔ اَتہِ چھُنہٕ سُہ سِسٹَم آسان۔ البتہ یہِ چھُ تۄہہِ پَنُن خیال تھاوُن۔ اگر ژےٚ باسیو کہِ نا، یہِ ما چھِ مےٚ کٲشِر پٲٹھۍ أدٕر کھل کران میٛٲنِس حجَس، بیٖزِ۔ راوَکھ نہٕ کینٛہہ، تِکیٛازِ ژےٚ چھُکھ 5 لَچھ، 6 لَچھ رۄپیہِ خرچاوان کَمہِ خٲطرٕ؟ پنٛنہِ حجہِ خٲطرٕ۔ تَتہِ چھُ آسان تِم تہِ نفر، تِم وَنان، ہے، مۄکلاونَس۔ تَتھ تہِ چھِ أسی ذِمہٕ دار۔ یِمَن باسے، یِم ما چھِ یِوان یور چکرَس، تِم چھِ پَتہٕ سٲنِس حجَس کران تی حظ۔ البتہ ییٚمِس اِنسانَس باسہِ کہِ نہ، مےٚ چھُ پنٛنہِ عبادتُک خیال تھاوُن، تٔمِس چھُ برابر پنٛکچُوَل روزُن حظ۔ تٔمِس چھُنہٕ کٲنٛسہِ ہُنٛد مانُن۔ مےٚ چھُ اِجازت، بہٕ زَن راوٕ تہِ پگاہ، بہٕ واتہٕ مینا کُنہِ تہِ صوٗرتَس منٛز، مگر بہٕ کَرٕ نہٕ پَنُن حج خراب کِہیٖنۍ۔ گوٚو، اَصلی اوس حٲجِس طریٖقہٕ کیٛاہ؟ یہِ گژھِ ہا فجر نٮ۪ماز پَرُن کَتہِ نَس؟ مُزدلفہَس منٛز، اور اَمہِ پَتہٕ کَرِ ہا یہِ طویٖل دُعا، پَتہٕ نیرِ ہا یہِ میٖنا۔ مگر اگر یہِ نٮ۪صٕف رٲژ پَتہٕ کوٚڑُکھ، پَرواے چھُنہٕ کِہیٖنۍ حظ۔ گوٚو، کینٛہہ ٹایم گُزور أمِس، خیال تھٲیزیو اَمیُک حظ۔ میٖنا ییٚمہِ ساتہٕ یہِ واتہِ، اَمہِ دۄہ کُس دۄہ آسہِ؟ عیٖذ دۄہ۔ عیٖذ دۄہ چھِ أمِس وۄنۍ کَرنہِ پانٛژھ کامہِ، خاص کر یُس بہٕ چھُس وَنان حجِ تمتع وٲلِس۔ ترٛےٚ کامہِ چھِ تِم، یِم ترٛٮ۪شوٕنی قٕسمَن چھِ کَرنہِ۔ کٔژ کامہِ؟ ترٛےٚ کامہِ چھِ عیٖذ دۄہ کَرنہِ تِم، یِم سارنٕے حاجَن چھِ کَرنہِ، چاہے حجِ تمتع ٲسِن، حجِ قیران ٲسِن، حجِ افراد ٲسِن۔ ترٛےٚ کامہِ چھِ کَرنہِ تمتع وٲلِس، یۄس پانٛژھ کامہِ۔ ترٛےٚ کامہِ چھِ کَرنہِ سارے۔ تِم کیٛاہ کامہِ چھِ؟ نمبر 1، کٲشِر پٲٹھۍ شیطانَس کَنہِ لاینہِ، یہِ چھُ کَرُن سارنٕے۔ اَمہِ پَتہٕ گوٚو قۄربان کَرُن۔ یہِ کٔژَن چھُ کَرُن؟ یہِ چھُ دۄن کَرُن، دۄن، تمتع والٮ۪ن تہٕ بیٚیہِ قیران والٮ۪ن۔ مَس کاسُن، یہِ کٔژَن چھُ؟ یہِ چھُ سارنٕے، سارنٕے۔ اَمہِ پَتہٕ چھُ طواف افاضہ کَرُن، یہِ تہِ چھُ کَرُن سارنٕے۔ اَمہِ پَتہٕ چھُ سعی کَرٕنۍ، یہِ چھُ دۄن کَرُن یا أکسٕے کَرُن۔ گوٚو، ترٛےٚ چیٖز چھِ کامن، پانٛژھ چیٖز چھِ تمتع وٲلِس۔ تۄہہِ کٔژ چھِو کَرٕنۍ؟ پانٛژھ۔ ترتیٖب کیٛاہ چھِ یِمن؟ ترتیٖب چھِ یِتھ پٲٹھۍ نبی کریٖم صٲبن کوٚر۔ گۄڈٕ کوٚر تِمو رمی جمار۔ رمی جمار کیٛاہ گوٚو؟ اَمہِ دۄہ چھِ 10 ذی الحجہ أکِس شیطانس ستھ کنہِ پھٔلۍ لایِنۍ۔ اللہ اکبر، اللہ اکبر، اللہ اکبر۔ کٔژ پھٔلۍ؟ ستھ پھٔلۍ۔ یہِ چھُ ٲخری جمرہ یُس ترٛیٚیِم اکھ چھُ۔ گوٚو، یہِ کٲم کٔرٕو تۄہہِ۔ اَمہِ پَتہٕ چھُ ژےٚ کَرُن قۄربان کَرُن حظ، یَتھ أسۍ وَنان دَمہِ تمتعس۔ اَتہِ نَس تھٲیزیو خیال، اگر حٲج صٲب یور گٔژھِتھ أمۍ بینکَس پونٛسہٕ بٔرۍمٕتۍ چھِ، یعنی أمۍ چھُ بینک بَنومُت ؤکیٖل۔ کیٛاہ چھُ بَنومُت أمۍ؟ بینک چھُ أمِس بَنومُت ؤکیٖل حظ۔ ژےٚ چھے نہٕ اَمے پریشٲنی کینٛہہ۔ حٲج صٲب چھِ اَتہِ نَس کَران حظ، سوال چھِنہٕ کَران حظ، تِم چھِ کَران حظ اَکہِ حساب قٲقِل حظ، یا چھِنہٕ پَیی آسان حظ۔ ییٚلہِ حٲج صٲب چھُنہ بینکَس پٮ۪ٹھ گژھان حظ، تَتہِ کاوُنٹرَس پٮ۪ٹھ یہِ رِسیپٹ حٲصِل کَرنہٕ خٲطرٕ، بہٕ چھُس یہِ قۄربان کَرُن حظ۔ سُہ چھُ وَنان تٔمِس کاوُنٹر، مےٚ کَر چھِ کَرُن، مےٚ کَرُن قۄربان۔ تِم چھِ وَنان سارنٕے 10 بجے۔ تِم چھِ وَنان سارنٕے 10 بجے۔ مگر یہِ 10 بجے قۄربان چھُنہٕ گژھان، یہِ چھُ گژھان حظ۔ بہٕ وَنہٕ اَکھ چیٖز حظ، سعودی عربن چھُ یہِ ٹینڈر دیُتمُت اسلامک ڈیولپمنٹ بینکس۔ سُہ چھُنہٕ سعودی عرب بینک، سُہ چھُ عالمی اسلامک بینک۔ IDB چھُ عالمی اسلامک بینک، أتھۍ چھُ یِوان ٹینڈر دِنہٕ حظ، یُس حاجی ہُنٛد قۄربان کران چھُ۔ اَمیُک ہیڈ کوارٹر چھُ جدہس منٛز۔ یہِ بینک چھُ تقریباً 5 لچھ، 6 لچھ، 10 لچھ قۄربان کران حظ۔ مےٚ چھِ بینکس منٛز کٔرمٕژ 8 ؤرین کٲم ایز اسلامک سپروائزر۔ أسۍ چھِ قۄربان کران 13 ذی الحجہ تہِ مغربس تام۔ اِوٕن کہِ واریاہن ؤرین گوٚو یِتھ پٲٹھۍ، تیٖرۍ ٲسۍ واریاہ زیادٕ۔ اگر وۄنۍ یِم ٲسۍ اَسہِ پُج آسان حظ، اگر تِم ژَٹہٕ ہن نا، گۄڈٕ پَہن کَرٕہن، تیٚلہِ ہٮ۪کہٕ ہن نہٕ تِم مغرب پَتہٕ ژٔٹِتھ کِہیٖنۍ حظ۔ پَتہٕ چھِ أسۍ تِمَن وَنان لاسٹَس، ژٔٹِو سا یہِ، سنبھٲلِو پَتہٕ مغرب پَتہٕ۔ بہت دفعہ ایسا بھی ہوا۔ اگر بہٕ 2 مِنٹ کینٛہہ، مثلاً ژٕ چھُکھ حٲج صٲبَس، چٲنِس جانوَرَس آیہِ وٲرۍ کَر؟ 13مہِ۔ ژےٚ چھے یِتھَے پٲٹھۍ احرامَس منٛزٕے بِہُن۔ اس کا تعلق احرام کے ساتھ، مگر مفتی چھُ تَتہِ دِوان فتوا، کٲشِر پٲٹھۍ جٲہِل چھِ وَنان، ہے نا، ژےٚ کِتھ پٲٹھۍ کھولُکھ احرام؟ مےٚ ووٚن أمۍ 10 بجے۔ ہتا ژےٚ کُس ووٚنُے 10 بجے؟ یہِ چھُ، اس کو بیوقوف بنایا ہے اس نے۔ تۄہہِ آوا؟ میں اندر کی بات کہہ رہا ہوں۔ ییٚمۍ 8 ؤرین بینکس منٛز کٲم کٔر، کیٛازِ تَتہِ چھِ آسان ایز اسلامک سپروائزر أسۍ تقریباً 200 300 نفر حظ یونیورسٹی ہٕنٛدۍ حظ۔ بیٚیہِ چھِ آسان تَتہِ ڈاکٹر آسان حظ۔ اکھ ڈاکٹر قٕسم چھِ آسان یِم تیٖرس وٕچھان چھِ زِندَے۔ سٲنۍ کٲم چھِ آسان وٕچھِنۍ اسلٲمی طریٖقہٕ، أمِس ما چھُ کانٛہہ عیب، یہِ لگیا اسلٲمی طریٖقہٕ۔ ڈاکٹر چھُ اکھ وٕچھان کہِ یہِ چھا صحت مند، بیٛاکھ ڈاکٹر چھُ وٕچھان ذبح کٔرِتھ ماز چھا ٹھیٖک۔ ییٚلہِ یہِ ٹھیٖک آسہِ، اَدٕ چھُ پَتہٕ یہِ ماز یِوان پیک کرنہٕ، یِوان سوزنہٕ دُنیہکٮ۪ن مُسلمان مُلکَن، ییٚتہِ أسۍ غریٖب چھِ۔ گوٚو، اَتھ بینکَس منٛز اگر ژےٚ کاوُنٹر وول وَنی، تمہارا قربانی 10 بجے ہو جائے گا، گٔمٕژ کر آسہِ، یہ آپ کو پتہ نہیں ہے۔ مگر حٲج صٲب چھِ تیٚلہِ تہِ پَتہٕ قٲقِل کران، شامَس گژھ ژٕ حٲج صٲبَس، ژےٚ کیٛازِ کوٚرُتھ نہٕ؟ ہے، مےٚ دوٚپ پَگاہ ییٖزِ۔ کٔمۍ ووٚنُس؟ سُہ کَتہِ تٔمِس، سُہ چھُ کَوَر، سُہ چھُ رِسِپٹ دِوان حظ۔ تٔمِس کَتہِ چھِ پَے یہِ کَر گوٚو یہِ ذبح؟ کیٛازِ اَمیُک تعلُق چھُنہٕ احرامَس سۭتۍ۔ ترٛیٚیو چیٖزو منٛز کٔرِتھ ژےٚ زٕ چیٖز۔ کٕم ترٛےٚ چیٖز؟ یِم کامن چھِ، رمی جمار، مس کاسُن تہٕ طوافِ افاضہ۔ ترٛیٚیو چیٖزو منٛز کٔرۍ حٲج صٲبن زٕ چیٖز، یہِ ہیٚکہِ احرام کھوٗلِتھ۔ یہِ ہیٚکہِ احرام کھوٗلِتھ حظ۔ البتہ تۄہہِ کٔژ کٔژ چھِو کَرٕنۍ؟ تۄہہِ چھُو ایٚکسٹرا زٕ چیٖز، اکھ گوٚو قۄربان کَرُن، بیٚیہِ گوٚو صفا مروہ۔ گوٚو اَسہِ تہِ چھُ تھاوُن کنسِڈر کَرُن ترٛیٚیو چیٖزو منٛز زٕ چیٖز۔ حتیٰ کہِ بعض رِوایتَن منٛز چھُ آسان آمُت کہِ اگر ترٛیٚیو چیٖزو منٛز اَکوے چیٖز تہِ کَرِ، یہِ ہیٚکہِ احرام کھوٗلِتھ حظ۔ مگر بہتر گوٚو أسۍ کَرو کَتھ پٮ۪ٹھ عمل یُس ایتھنٹِک زیادٕ چھُ۔ ترٛیٚیو چیٖزو منٛز کَرو أسۍ زٕ چیٖز۔ گوٚو اگر ژےٚ رمی جمار کوٚرُتھ، قۄربانُک مۄکلیو ژےٚ قٕصہٕ حظ، یہِ چھُنہٕ پانہٕ کَرُن کِہیٖنۍ حظ۔ اَمہِ پَتہٕ کیٛاہ چھُ کَرُن؟ مَس کاسُن تہٕ کھوٗل اِنسان احرام۔ اور یِم مےٚ پانٛژھ چیٖز وۄنۍ عیٖذ دۄہ کَرٕنۍ چھِ، ترتیٖب کیٛاہ چھِ؟ نبی کریٖمو کیٛاہ کوٚر؟ رمی جمار، دوٚیِم کیٛاہ کوٚرُکھ؟ قۄربان، ترٛیٚیِم مَس کوسُکھ، ژوٗرِم طواف افاضہ، پوٗنٛژِم صفا مروہ۔ البتہ اَتھ دۄہَس منٛز ییٚمہِ ساتہٕ نبی کریم صلی اللہ علیہ وسلم تقریباً لَچھ حٲج ٲسۍ، لَچھ صحابہٕ ٲسۍ، کانٛہہ صحابی صٲب آو، تٔمۍ ووٚن حظ، مےٚ ہسا کوٚر گۄڈٕنٮ۪تھ قۄربان۔ فرمٲیِس، افعل ولا حرج۔ کانٛہہ آو، مےٚ ہسا کوٚر گۄڈٕ طواف، افعل ولا حرج، پرواے چھُنہٕ کِہیٖنۍ حظ۔ یعنی ییٚمۍ صحابین اَمہِ دۄہ یَتھ چیٖزَس مُتعلق سوال کوٚر، فرمٲیِس، افعل ولا حرج، پرواے چھُنہٕ۔ گوٚو یِمن چیٖزن منٛز ترتیٖب چھَنہٕ ضروٗری، البتہ سُنت چھُ۔ کٲنٛسہِ یی موقعہٕ سُہ کَرِ، کٲنٛسہِ یی موقعہٕ سُہ ہیٚکہِ کٔرِتھ حظ۔ گوٚو ترٛیٚیو چیٖزو منٛز ییٚمہِ ساتہٕ ژےٚ زٕ چیٖز کٔرِتھ، ژٕ ہیٚکَکھ پَنُن احرام کھوٗلِتھ حظ۔ اَمہِ پَتہٕ چھُ، یِم ترٛےٚ چیٖز چھِ گژھان أمِس مِناہَس منٛزٕے حظ، رمی جمار، قۄربان کَرُن تہٕ مَس کاسُن۔ یِم کَتہِ چھِ گژھان؟ دۄن چیٖزَن خٲطرٕ چھِ أمِس گژھان کوٚت؟ خانہ کعبہ۔ یہِ طواف افاضہ تہٕ سعی ہٮ۪کو أسۍ کٔرِتھ 10مہِ تٲریٖخ تہِ، یعنی عیٖذ دۄہ تہِ، دوٚیمہِ عیٖذ تہِ، ترٛیٚیمہِ عیٖذ تہِ، ژوٗرمہِ عیٖذ تہِ۔ یِمن ایامِ تشریٖق وَنان چھِ أسۍ۔ ایامِ تشریٖقن منٛز یِم طواف تہٕ سعی کرُن چھُ افضل۔ کیٛاہ چھُ؟ ذی الحج کِس رٮ۪تس منٛز چھُ جٲیز۔ جٲیز کیٛاہ چھُ؟ ذی الحج کِس سٲرسٕے رٮ۪تس منٛز چھُ جٲیز۔ افضل کر چھُ؟ ایامِ تشریٖقن منٛز کرُن۔ 10 ذی الحجہ، 11 ذی الحجہ، 12 ذی الحجہ تہٕ 13 ذی الحجہ مغربس تام چھُ افضل۔ اَوَے چھُس بہٕ حٲج صٲبَس وَنان کہِ 10 ذی الحجہ اگر نہٕ موقعہٕ آو، 11مہِ گٔژھۍ حظ۔ تَتھ چھُ وجہ حظ۔ مےٚ ووٚن اوٚتام، بہٕ چھُس 24مہِ لَٹہِ گوٚمُت حظ، اللہ تعالیٰ تھٲیِن قبوٗل۔ مےٚ چھُنہٕ 22 ؤرِین منٛز زٕہٕنۍ تہِ 10مہِ تٲریٖخ کوٚرمُت حظ، حالانکہ ہٮ۪کہٕ تہِ کٔرِتھ۔ پَے تہِ ٲسٕم گٔلین گٔلین ہُنٛد آسان، مگر تیٚلہِ تہِ اوسُس نہٕ گژھان۔ کیٛازِ 10 ذی الحجہ کوٗتاہ رش اوس آسان، یہ ہم جانتے ہیں۔ مےٚ چھُ یاد، مےٚ چھُ شاید اَکہِ لَٹہِ کوٚرمُت حظ۔ 10 ذی الحجہ چھِ مےٚ اَکہِ دۄہ، مےٚ چھُ یاد حظ، ظہر نٮ۪ماز پٔر مےٚ کِنہٕ عصر نٮ۪ماز، مےٚ ہیوٚک نہٕ سُہ رکوع کٔرِتھٕے حظ۔ خانہ کعبہ کِس صحنس منٛز چھُس بہٕ کھڑا، مےٚ ہیوٚک نہٕ رکوع کٔرِتھ، رکوع ہیوٚک نہٕ مےٚ کٔرِتھ۔ نٮ۪ماز گٔے کھڑا، میرے آگے بھی لوگ تھے، پیچھے بھی لوگ تھے، رکوع ہیوٚک نہٕ مےٚ کٔرِتھ۔ رش کوٗتاہ چھُ۔ بیٚیہِ اوس گژھان بیٛاکھ چیٖز برونٛٹھ حظ، ییٚلہِ گرٛیٖن اوس نا آسان حظ، گرٛیٖنَس منٛز آسان حٲج صٲب، یِم ٲسۍ کران کٲم، یِم ٲسۍ یِوان ہوٚتہِ مِنا پٮ۪ٹھ طواف کرنہِ، أتی ٲسۍ کھسان ڈیرَس، کھیٚیَکھ نا بَتہٕ، بَتہٕ کھٮ۪تھ تہٕ أتھۍ پیٚیہِ۔ یِم ٲسۍ دَپان بیٚیہِ دۄہ ٲسۍ۔ حالانکہِ یہِ راتھ مکس مِناہَس منٛز گُزارٕنۍ چھِ واجب۔ بہٕ وَنہٕ نہٕ، مےٚ چھِ پنٛنیو أچھو وٕچھمٕتۍ 95% حٲج، یِم اَمہِ دۄہ آیہِ طواف کرنہِ، پتہٕ گٔے ڈیرَس پٮ۪ٹھ، یِمو کھیوٚو بَتہٕ، یِم کھٔتۍ نہٕ واپس، 95%۔ ییٚتہِ چھِ وَنان سٲری، مےٚ کوٚر حج حظ۔ یہِ چھِ اَسہِ پَے، یِم کیٛاہ کَران تَتہِ حظ۔ بہرحال، تۄہہِ چھُو نہٕ کَرُن، تۄہہِ کیٛاہ چھُو کَرُن؟ اَوَے چھُس بہٕ دِوان مَشوَرٕ تۄہہِ حظ۔ 10 ذی الحجہ اگر تۄہہِ باسیو رش چھُ، حالانکہ آسہِ رش، تِکیٛازِ یوٗس چھُ حج زیادَے پَہن حظ، یوٗس چھُنہٕ، آسہِ واریاہ زیادٕ رش۔ کیٛازِ کُنہِ ساتہٕ چھُ افضلیت ژھانٛڈنہٕ خٲطرٕ حٲج کران کیٛاہ؟ یہِ چھُ واجب ترٛاوان۔ افضل کیٛاہ چھُ؟ 10مہِ، 11مہِ، 12مہِ۔ افضلیت تلاشس منٛز چھُ یہِ کران کیٛاہ کران؟ یہِ چھُ پتہٕ واجب ترٛاوان حظ۔ میون چھُ مشورٕ، تُہۍ کٔرِو 10 ذی الحجہ یِم کامہِ، کٔرِو آرام حظ۔ 11 ذی الحجہ کٔرۍزیو کٲم، ظہر نٮ۪ماز پٔرِتھ ییٚلہِ بتہٕ کھیٚیِو، تقریباً 2-2:30 بجے درٛاے اِنسان اَمہِ دۄہ کَنہِ پھٔلۍ ہٮ۪تھ۔ اَمہِ دۄہ چھِ ترٛٮ۪شوٕنی شیطانَن کَنہِ لاینہِ۔ 7 یا کۭتیٛاہ گٔے؟ 21۔ اَمہِ دۄہ چھِ ترٛٮ۪ن شیطانَن اَسہِ کَنہِ لاینہِ حظ۔ پیدل درٛاو پننہِ ٹٮ۪نٛٹہٕ پٮ۪ٹھ، ووت اِنسان جمراتَس پٮ۪ٹھ حظ۔ اَتہِ کوٚر رمی جمار۔ گۄڈٕنِکِس شیطانَس لگایہِ کَنہِ تہٕ درٛاو برونٛٹھ کُن، کوٚر دُعا۔ دوٚیمِس شیطانَس لگایہِ کَنہِ، کوٚر دُعا، یعنی کَنہِ لٲیِتھ پَتہٕ کوٚر دُعا حظ۔ ترٛیٚیمِس شیطانَس لایہِ کَنہِ، پَتہٕ چھُنہٕ دُعا کَرُن، تِکیٛازِ یِمَن دۄن جایَن چھُ نبی کریٖم نِش ثٲبِت کہِ تِمو کوٚر دُعا۔ ترٛیٚیمِس پٮ۪ٹھ کوٚرُکھ نہٕ دُعا کینٛہہ۔ عیٖد دۄہ کَتھ پٮ۪ٹھ چھِ اَسہِ لاینہِ کَنہِ؟ یُس لاسٹُک۔ ییٚلہِ أسۍ دوٚیمہِ دۄہ لاسٹٕکِس کَنہِ لایو، اَمہِ دۄہ چھُنہٕ اَسہِ دُعا کَرُن کِہیٖنۍ حظ۔ نیرُن چھُ سیوٚدُے۔ یُتھُے تُہۍ سیوٚدُے پٔکِو نا برونٛٹھ حظ، ییٚلہِ ساتہٕ تُہۍ کَنہِ لٲیِتھ تقریٖباً پٔکِو تُہۍ 300 میٖٹر، 400 میٖٹر حظ۔ اَتہِ چھِ اَکھ وَتھ نیران لیفٹ سایڈٕ، بیٛاکھ چھِ نیران سیوٚدُے حظ۔ یہِ تھٲیزیو یاد حظ، چوٗنٛکہِ لُکَن ہُنٛد سیلاب چھُنہ آسان حظ۔ تۄہہِ باسیو اَکھ سیلاب پَکان یُکُن، بیٛاکھ چھُ گژھان سیوٚدُے حظ۔ اَتہِ تھٲیزیو خیال حظ۔ تُہۍ نیٖزیو اَتہِ 300 میٖٹر، 400 میٖٹر پَتہٕ لیفٹ۔ تۄہہِ یی بٕتھِ کَنہِ فٕلے اوٚوَر حظ، اَمہِ تٔلۍ چھُ نیرُن حظ۔ یہِ چھُ مَشوَرٕ دیُن حظ۔ اَمہِ فٕلے اوٚوَر تٔلۍ درٛایوٕ، یُس یہِ فٕلے اوٚوَر ہُمہِ سایڈٕ آسہِ، تۄہہِ باسیو اَتہِ چھَت ہیوٗ حظ۔ وَتھ چھِ، اَتھ چھِ پیٚٹھۍ کِنۍ ٹیٖنُک پَش حظ۔ اَتھ پَشَس چھِ یَپٲرۍ تہِ فین، یَپٲرۍ تہِ فین، یِم حجَس منٛز چَلان چھِ حظ۔ یِم ٹنلَن منٛز لٲگِتھ تِم فین بٔڑۍ آسان حظ۔ اَمی پَشہٕ پٮ۪ٹھ پٔکِو تُہۍ، تُہۍ وٲتِو برابر، یعنی عزیٖزیہ مٔنٛزۍ وٲتِو تُہۍ ٹنلہِ نِش حظ۔ یہِ چھُ تقریٖباً 15 یا 20 مِنٹ یا اوٚڑ گنٹہٕ وَتھ۔ مگر اَتھ چھُنہٕ تاپھ، اَتھ کیٛاہ چھُ پیٚٹھۍ کِنۍ؟ اَتھ چھُ پَش حظ۔ اَمہِ پَشہٕ پٮ۪ٹھ ییٚلہِ تُہۍ پَکان چھِو، وٲتِو تُہۍ ٹنلہِ نِش حظ۔ ٹنلہِ منٛز ژایِو تُہۍ، ییٚلہِ اَکھ ٹنل کرٛاس کٔر، اَتہِ چھِ بٕتھِ یِوان پَتہٕ زٕ ٹنلہٕ۔ کیٛاہ چھِ یِوان؟ اَتہِ چھُ دٔچھنہِ ٹنلہِ اَژُن، کھوورِ چھُنہٕ اَژُن۔ دٔچھنہِ ٹنلہِ ژایِو تُہۍ، ییٚتنَس وَننہٕ چھُ یِوان کہِ نبی کریٖم چھِ تولُد گٔمٕتۍ۔ تُہۍ وٕچھِو سۄ جاے حظ، تُہۍ وٲتِو تٔتنٕے حظ۔ گۄڈٕنِچ ٹنل چھِ یِکوَٹَے حظ۔ ییٚلہِ دوٚیِم ٹنل تُہۍ واتِو، اَتہِ چھِ زٕ ٹنلہٕ حظ، اَکھ چھُ دٔچھِنۍ طرفہٕ، بیٛاکھ چھُ۔ تۄہہِ لَگہِ مُشکِلی خانہ کعبہ تام پَکان پَکان گنٹہٕ۔ مگر اگر تُہۍ گاڑِ کھٔسِو، اَکھ ہیٚیِو سُہ 100 رِیال، 200 رِیال، بیٚیہِ چھَنہٕ پَے سُہ کَر واتنایہِ۔ رش چھُ آسان واریاہ زیادٕ۔ بہتر کیٛاہ چھُ؟ آرام۔ وٕچھ حظ، اَتھ منٛز چھُنہٕ کانٛہہ شک کہِ حج چھُ، یہِ چھُ گۄڈٕ سفر۔ السفر قطعة من العذاب۔ اَتھ منٛز چھُ مشقت تُلٕنۍ۔ گوٚو، اگر اِنسان ٹٮ۪نٛٹہٕ پٮ۪ٹھ درٛاو، یہِ کیٛاہ ووٚن مےٚ؟ 11 ذی الحجہ۔ یہِ چھُس مشورٕ وَنان حظ۔ یہِ چھُنہٕ ضروٗری کہِ تُہۍ کٔرِو یِتھ پٲٹھۍ عمل حظ۔ یہِ درٛاو یہِ شیطانَس لگاوٕنۍ کَنہِ، اَپٲرۍ یہِ ووت، گوٚو کوٚت؟ کعبہٕ۔ طواف آو کٔرِتھ، صفا مروہ کوٚرُن، آو واپس بیٚیہِ اَمی وَتہِ، برابر اَمی وَتہِ۔ البتہ ییٚمہِ ساتہٕ تُہۍ مِنا أژِو حظ، ییٚمہِ ساتہٕ تُہۍ مِنا أژِو، یہِ تھٲیزیو یاد کہِ میون ڈیرٕ کَتہِ چھُ۔ مِناہَس چھِ ترٛےٚ چیٖز اَسہِ یاد تھاوُن۔ نمبر 1 چھُ مِنا مُختٔلِف زونَن منٛز تقسیٖم، زون۔ زون 1، 2، یہِ کِتھ پٲٹھۍ تَرِ تۄہہِ فِکرِ حظ؟ ییٚلہِ تُہۍ 8 ذی الحجہ چھِو نا مِناہَس منٛز، نٮ۪برٕ گژھِ کَرُن چکرا، اَما بہٕ کَتھ زونَس منٛز چھُس؟ تَتہِ چھِ نیٚبرٕ کِنۍ آسان تِم بٔڑۍ بورڈ لیٚدٕرۍ۔ لیٚدرٮ۪ن بورڈَن یُس ژےٚ نمبر چھُ، یہِ ژےٚ نزدیٖک یِیہِ اَتھِ، زٲنۍ زِ بہٕ چھُس یَتھ زونَس منٛز حظ۔ زونَس منٛز۔ لیٚدُر بورڈ چھُ واریاہ تھوٚد آسان حظ۔ یُس ژےٚ ساروی کھۄتہٕ نزدیٖک باسہِ، ساروی کھۄتہٕ نزدیٖک، زٲنۍ زِ بہٕ چھُس اَتھ زونَس منٛز۔ تقریٖباً چھِ شٮ۪ن زونَن منٛز تقسیٖم۔ مینا چھُ تقریٖباً شٮ۪ن زونَن منٛز تقسیٖم۔ اگر ژٕ زون نمبر 2 منٛز چھُکھ، گوٚو ژےٚ یی پنٕنۍ أنٛدۍ پٔکۍ لیٚدرِس بورڈَس لیکھِتھ کیٛاہ؟ سُہ چھُ ژُکَنجیل بورڈ آسان حظ۔ سُہ چھُ آسان ژُکَنجیل، تَتھ چھُ آسان لیکھِتھ 2۔ یہِ گوٚو ژےٚ، ژٕ چھُکھ اَتھ زونَس منٛز۔ نمبر 2 چھُے ژےٚ معلم سُنٛد نمبر، تَتھ چھُ آسان لیکھِتھ مکتب۔ أسۍ چھِ وَنان کٲشِر پٲٹھۍ معلم، مگر آز چھِ اَتھ لیکھِتھ مکتب نمبر۔ سٔروِس سینٹر، یہِ چھےٚ سٔروِس دِیہِ، سٔروِس پرٛووایڈر۔ اَتھ آسہِ مثلاً 1 2 3، 1 2 3 چھِنہٕ آسان اَتھ کٲشِرٮ۪ن کینٛہہ، کٲشرِس چھِ آسان یا ہِندوستانَس چھُ آسان 20 پَتَے حظ۔ کیٛازِ 20 تام گٔے یِم مےٚ نزدیٖک، یِم گٔے پرٛایویٹ، یِم اے کلاس وٲلۍ چھِ آسان حظ۔ عموٗماً چھِ آسان 20 پَتَے حظ۔ بیٚیہِ چھُ بیٛاکھ چیٖز، یُس تۄہہِ کارڈ آسہِ لیکھِتھ تۄہہِ مِنیوٗ ٹٮ۪نٛٹُک حظ، اَتھ آسہِ لیکھِتھ زون تہِ، اَتھ آسہِ لیکھِتھ یۄس یہِ مکتب نمبر تہِ، بیٚیہِ آسہِ اَتھ لیکھِتھ سٹریٹ نمبر حظ۔ اکثر چھِ آسان ہندوستان پاکستانٕکۍ حٲجۍ شارع سوق العرب۔ یہِ کیٛاہ چھُ ژےٚ وَنُن شارع سوق العرب؟ ییٚمہِ ساتہٕ ژٕ مینا اَژَکھ نا ہوٚتہِ کَتہِ واپسی پٮ۪ٹھ حظ، تِکیٛازِ ژےٚ گٔژھ آسٕنۍ ڈایریکشن، ژےٚ وٕچھُکھ پرٛٮ۪تھ کانٛہہ بورڈ حظ۔ شارع سوق العرب چھِ یَپٲرۍ گژھان حظ۔ ژٕ گوٚژھُکھ نہٕ یَتھ وَتہِ گژھُن کِہیٖنۍ حظ۔ پرٛابلِم کیٛاہ چھِ؟ اگر ژٕ وۄنۍ پَکان چھُکھ ییٚمہِ وَتہِ حظ، مگر ژےٚ اوسُے 10 قدم پَتہٕ یَتھ وَتہِ پَکُن حظ۔ ژٕ دَپَکھ، وۄنۍ کَرٕ ہا بہٕ کُنہِ جایہِ کرٛاس، وہ جگہ آپ کو نہیں۔ ژےٚ چھُے واپَس برابر اینڈ مِنا گژھُن، پَتہٕ چھُے بیٚیہِ یُن حظ۔ وۄنۍ تِم کیٛاہ چھِ کَران کٲم؟ تِم چھِ تھٔکراوان حٲجِس، مگر مارنَس نہٕ کِہیٖنۍ حظ۔ سمجھ آوا؟ تِم چھِ دَپان، حٲج تھٔکِن، مگر مَرِ نہٕ کِہیٖنۍ۔ تِکیٛازِ ییٚلہِ سۄ چھِنہٕ یہِ ہُہ روڈ پَتہٕ، اَتھ آسہِ یَپٲرۍ کُنہِ جایہِ اٮ۪نٹرٛی، اَتہِ چھِ حٲج مَران حظ۔ کیٛازِ یورٕ تہِ چھُ اَکھ سیلاب، یہِ چھُنہ وٕچھان، یہِ چھُ سیلاب اَکھ آسان حظ۔ تہٕ یورٕ تہِ چھُ سیلاب حظ۔ سعودی عرب چھُنہٕ یہِ یَژھان، تِمو کیٛاہ کٔرمٕژ کٲم؟ تِمو چھُنہٕ یِمَن وَتَن دۄن کُنہِ جایہِ ژھٮ۪ن تھوٚومُتُے حظ۔ کُنہِ جایہِ چھُ، ییٚتٮ۪تھ تِمَن باسان چھُ، اَتٮ۪ن گژھِ رَش، ییٚتٮ۪تھ تِمَن باسان رَش چھُ، تَتٮ۪ن چھُنہٕ تِم ژھٮ۪ن۔ وۄنۍ کیٛاہ چھُ کَرُن؟ ژےٚ چھُے یَتھ روڈَس پَکُن، مگر ژٕ لوٚگُکھ یَتھ۔ ژٕ ژھانٛڈکھ کُنہِ جایہِ ژھٮ۪ن، اَتھ چھُنہٕ ژھٮ۪ن۔ مےٚ چھُ ٹٮ۪نٛٹ ییٚتٮ۪س، مےٚ ترٛایی نہٕ کِہیٖنۍ حظ۔ ژےٚ چھُے یِوان تہِ، مثلاً، ییٚمہِ وَتہِ چھُ کُس تام یِوان ٹٮ۪نٛٹ، مےٚ چھُ ہُہ تہِ ہُتِس۔ ژےٚ چھُے ہُمہِ وَتہِ حظ۔ اور چھُنہٕ پُلیٖس وول ترٛاوان کِہیٖنۍ حظ۔ تِکیٛازِ تِم چھِ دَپان، یہِ پٔکِن، یہِ تھَکہِ، مگر مَرِ نہٕ۔ ہوتا ہے ایسا ہے۔ گوٚو، یہِ چھُ ژےٚ تھاوُن خیال، ییٚمہِ ساتہٕ ژٕ اورٕ ژاکھ، مِنا میدانَس منٛز ژاکھ، ژےٚ کُس روڈ چھُے؟ اگر ژےٚ ٹٮ۪نٛٹَس لیٖکھِتھ چھُے شارع سوق العرب، ژٕ وٕچھ زِ أتھۍ سۭتۍ چھُ بیٛاکھ شارع جوہرہ۔ اکثر چھِ آسان حٲج ہندوستان پاکستانٕکۍ، أمِس چھُ اَکہِ طرفہٕ آسان، یہِ چھُ أمِس زٕ روڈ حظ۔ یَتھ آسہِ لیٖکھِتھ شارع سوق العرب، یَتھ آسہِ لیٖکھِتھ شارع جوہرہ، أتھۍ درمیان چھُ آسان حظ۔ اور اَتھ چھُ درٛامُت آز نوٚو اَکھ روڈ، تَتھ چھِ وَنان شارع جدید، شارع الجدید، نیا روڈ۔ یِم چھِ ترٛےٚ روڈ پَکان یِکوَٹَے حظ۔ اکثر ہندوستان پاکستانٕکۍ حٲج چھِ آسان اَتہِ۔ اور بیٚیہِ چھِ آسان تَتہِ والنٹیر آسان واریاہ ہندوستان پاکستان، تِمن گژھِ پرٛژھُن گۄڈَے کہِ بھائی صاحب، مجھے اس ٹینٹ میں جانا ہے، سُہ چھُ کران ڈایریکشن حظ، کَپٲرۍ گژھکھ ژٕ، یا کُنہِ ساتہٕ چھِ یِوان کینٛہہ سۭتۍ تہِ حظ۔ بہرحال، ییٚلہِ اِنسان واپس آو، گوٚو أمۍ کوٚر صفا مروہ تہِ بیٚیہِ آرام سان حظ۔ البتہ أمِس چھِ یہِ راتھ گُزارٕنۍ کُنہِ تہِ صوٗرتَس منٛز کَتہِ؟ مُزدلفہ۔ ہرگاہ أمۍ یہِ ڈیلِبریٹلی اَتھ منٛز تاخیٖر کوٚر، أمِس گوٚو نۄقصان حظ۔ اگر اِنسانَس وَتھ ژھانٛڈان ژھانٛڈان راتھ نٮ۪بر تہِ لَگہِ، تَتھ چھُنہٕ حرجہِ، لا یکلف اللہ نفسا الا۔ گوٚو کٔہمہِ ذی الحجہِ چھُ أمِس کَرُن کیٛاہ؟ شیطان مارُن ترٛٮ۪ن جایَن۔ وۄنۍ چھُ أمِس 12 ذی الحجہ، اَمہِ دۄہ تہِ چھُ أمِس ترٛیٚیہِ لَٹہِ شیطان مارُن حظ۔ مگر اَمہِ دۄہ تہِ چھِ بیٛاکھ پرٛابلِم گژھان کہِ اَمہِ دۄہ چھُ ظہرٕ برونٛٹھ یا ظہرَس گژھان واریاہ زیادٕ رَش، تِکیٛازِ یہِ چھُ آسان حجَس ٲخری دۄہ۔ یہِ چھُ آسان، چھُنہٕ اَصلی ٲخری دۄہ کینٛہہ، اَصلی چھُ ٲخری دۄہ کُس؟ 13 ذی الحجہ۔ مگر 13 ذی الحجہ چھِ 98% چھِ نیران 12 ذی الحجہ۔ 98 کیٛاہ، 99 چھِ نیران۔ 1% یا اوٚڑ پٔرسَنٛٹ چھُ آسان میٖناہَس منٛز۔ یِم پٔزۍ پٲٹھۍ یَژھان چھِ، نہ سا أسۍ کَرو سۄنتَس پٮ۪ٹھ عمل۔ مگر سٲنۍ کٲشِرۍ چھِنہٕ، مےٚ چھُنہٕ وٕنیُک تام زانٛہہ نظرِ گوٚمُت کٲشُر حٲج کِہیٖنۍ حظ۔ یِم چھِ نیران 12مہِ حظ۔ البتہ 12مہِ تٲریٖخ کیٛاہ چھُ؟ 12مہِ تٲریٖخ چھِ پرٛابلِم۔ اَمہِ دۄہ تہِ چھُ گژھان رَش واریاہ زیادٕ حظ۔ اَمہِ دۄہ تہِ چھِ یِہوٚے نصیحت کہِ ٹٮ۪نٛٹَس منٛز یی نہ تۄہہِ تِم، تَتہِ یِم سِکیورٹی وٲلۍ، چلو، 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 تِم چھِ وَٹان ٹٮ۪نٛٹ، تۄہہِ چھُنہٕ نیرُن کِہیٖنۍ حظ۔ سُہ کَڑِ ٹٮ۪نٛٹ منٛز نٮ۪بر، نٮ۪بر گٔے وُٹھَس۔ آپ کو کوئی بھگائے گا نہیں۔ یَتھ ژَلُن چھُنہٕ کِہیٖنۍ حظ۔ ظہر نٮ۪ماز پٔروٕ، ظہر نٮ۪مازِ پَتہٕ درٛاو، گھنٹہٕ کھنٛڈ کوٚر صبر یا 2 گھنٹہٕ کوٚر صبر، کیٛازِ یہِ چھُ وۄنۍ ٲخری دۄہ حظ۔ اَمہِ پَتہٕ کیٛاہ چھُ؟ تۄہہِ چھُنہٕ مکہ گژھُن، تۄہہِ چھُو وۄنۍ اَمہِ پَتہٕ ڈیرَس پٮ۪ٹھ گژھُن حظ۔ یا گٲڑۍ یی، لَگان صُبحٲے گاڑِ حظ، نیٖرِو سا، یہ آپ کو نہیں کرنا۔ اَتہِ چھُ گژھان حٲجِس پرٛابلِم حظ۔ حٲجِس چھِ گژھان پرٛابلِم، دَپان، یہِ چھُ کِتابَن منٛز لیٖکھِتھ آسان أمِس زوال کے بعد۔ اچھا، یہِ گٔر کُنہِ جایہِ؟ یُس اَسہِ یِمَن چھُنہ آسان، یِمَن میٖقات الصلاتَن گَرَن آسان لیٖکھِتھ حظ۔ اَتھ چھُ لیٖکھِتھ آسان زوال۔ کٲشِر پٲٹھۍ چھِ أسۍ وَنان ترٛٮ۪ن وقتَن زوال۔ یِتھ پٲٹھۍ أسۍ قۄربانَس چھِ أسۍ کَران حظ کُنُے، تِتھَے پٲٹھۍ چھُ گژھان اَتہِ نَس اِشکال حظ۔ اَصلی چھُ شرعی لفظ طلوع آفتاب، بیٚیہِ کیٛاہ چھُ؟ زوال، بیٚیہِ چھُ غروب آفتاب۔ مگر أسۍ چھِ کٲشِر الفاظن منٛز یِمن ترٛٮ۪شوٕنی وَنان زوال۔ یہِ چھُ حٲج صٲب پَران، اَہن حظ، کِتابے لیکھِتھ چھُ زوال کے بعد۔ ہتا کٲشِر، یہِ نہ چھُنہٕ سُہ زوال کینٛہہ، یہِ حظ چھُ طلوع آفتاب۔ کِتابہِ چھُ لیکھِتھ ٹھیٖک۔ نبی صلی اللہ علیہ وسلم چھُ کوٚرمُت رمی جمار کَتہِ؟ زوال پتہٕ۔ مگر کٲشِر یُس یہِ ذہن چھُنہ ییٚتہِ بنیومُت، زوال چھُ وَنان صُبحس زوالَس۔ یہِ چھُ 8 بجہِ یِوان کٲم مۄکلٲیِتھ۔ حٲج صٲب کیٛاہ کوٚرُتھ؟ مےٚ کوٚر۔ یہِ نہ چھُنہٕ جٲیِز کینٛہہ۔ اَہَن، کِتابے لیکھِتھ چھُ۔ ہتا یہِ حظ چھُکھ جٲہِل۔ نہ، یہِ نہ چھُنہٕ مطلب۔ مےٚ ووٚن کیٛاہ، کٲشُر چھُ پننہِ جہالتہٕ سۭتۍ بیٚیِس سٕنٛدِس علمَس پٲزار۔ یہِ تھٲیزیو خیال حظ۔ حج چھِ واریاہ کران حظ۔ تُہۍ وٕچھِو، صُبح پٮ۪ٹھٕ ظہر نٮ۪مازِ تام آسان تقریٖباً 5-6 لَچھ حٲج یِمہٕ، مگر حٲج چھِ کَمٕے، یِم پٔزۍ پٲٹھۍ حج کرن۔ تۄہہِ کیٛاہ چھُو کرُن کٲم؟ عیٖذ دۄہ چھُنہٕ ٹایم، عیٖذ دۄہ چھُ گژھان شروٗع صُبحس فجر نٮ۪مازِ پٮ۪ٹھٕے حظ۔ کوٚتَتھ تام؟ اَتھ چھُ ٹایمٕے ٹایم حظ۔ مگر 11 ذی الحج تہٕ 12 ذی الحج چھُ گژھان یہِ رمی جمار شروٗع کَتٮ۪س؟ زوال۔ زوال کر چھُ؟ ییٚمہِ ساتہٕ دُپہر ظہرٕچ بانگ گٔے، گوٚو شروٗع۔ کِتابہِ چھُ لیکھِتھ ٹھیٖک، مگر سمجھ چھُنہٕ اَسہِ یِوان کِہیٖنۍ۔ ییٚلہِ اَمہِ دۄہ وۄنۍ اِنسانَن رمی جمار کوٚر، گۄڈٕنِکِس پٮ۪ٹھ کوٚر، کوٚر دُعا، دوٚیمِس پٮ۪ٹھ کوٚر، کوٚر دُعا، ترٛیٚیمِس پٮ۪ٹھ کوٚر، درٛاو سیوٚدُے، ووت پَتہٕ ڈیرَس حظ، مۄکلیو حج، مۄکلیو۔ وۄنۍ چھِ أمِس ٲخری کٲم، ییٚمہِ دۄہ أمِس گَرٕ آسہِ نیرُن یا مدیٖنہ نیرُن۔ کیٛاہ اَڑٮ۪ن چھُ آسان پَتہٕ حجہِ پَتہٕ مدیٖنہ نیرُن، أڑۍ چھِ حجہِ پَتہٕ نیران سیوٚدُے پَتہٕ کوٚت گژھان؟ واپَس یِوان حظ گَرٕ حظ۔ ٲخری کٲم گژھِ آسٕنۍ چٲنۍ مکۃ المکرمس منٛز طواف وداع۔ یہِ طواف چھِ أسۍ کران پننٮ۪ن پلون منٛز، مگر اتھ چھِنہٕ سعی کرٕنۍ۔ یہِ چھُ صرف طواف، ستھ چکر کرٕنۍ، بیٚیہِ زٕ رکعت نٮ۪ماز۔ مثلاً کٲنٛسہِ چھُ ٹایم، تۄہہِ چھُو صُبحس 10 بجے یا صُبحس 8 بجے چھُ تۄہہِ نیرُن حظ۔ تۄہہِ دیُتوٕ ٹایم حظ، صُبحس 8 بجے گٔژھِو تُہۍ آسُن ڈیرس پٮ۪ٹھ ریڈی۔ تۄہہِ آسہِ یہِ بس۔ یہِ کیٛاہ کرِ کٲم؟ یہِ گژھِ اَمہِ دۄہ فجر برونٛٹھ ٹایم حظ۔ فجر برونٛٹھ گژھِ آسُن أمۍ کوٚرمُت طواف وداع، پتہٕ یِیہِ واپس 8 بجے تام واتہِ ڈیرس پٮ۪ٹھ تہٕ نیرِ حظ۔ اگر وۄنۍ ژےٚ طواف وداع کوٚرُتھ، 8 بجے تام ووتُکھ ژٕ گرٕ، مگر بس آیہِ نہٕ کِہیٖنۍ حظ، یہِ آیہِ 10 بجہِ، 11 بجہِ، یہِ آیہِ شامس، دوٚیِم طواف چھُنہٕ کرُن، یہِ چھُ مُجرد۔ تِکیٛازِ ٲخری کٲم کٔرٕتھ ژےٚ مکس منٛز کیٛاہ؟ تاخیٖر یُس گوٚو، سُہ گوٚو نہٕ چانہِ سۭتۍ۔ زٕ دۄہ برونٛٹھ، ترٛےٚ دۄہ برونٛٹھ چھُنہٕ یہِ طواف کِہیٖنۍ حظ۔ تہٕ ییٚمہِ ساتہٕ یہِ طواف کوٚر تہٕ مۄکلے۔ چون حج گوٚو مُکمل تہٕ اللہ تعالیٰ تھٲیِو واتنٲیِو، واتنٲیِو پنُن گرٕ بصحت و سلامت۔ اکھ ضروٗری وضاحت چھم کرٕنۍ، خاص کر خواتیٖن خٲطرٕ۔ خواتیٖنن چھُ احرام۔ مےٚ ووٚن حٲج صٲب، ییٚمہِ ساتہٕ یہِ کتھ ؤنِو، وَنو تۄہہِ بیٚیہِ حظ۔ ییٚلہِ تُہۍ سرینگر ایئرپورٹس پٮ۪ٹھ پنُن سامان ترٛٲیِو نا لگیجس منٛز، یعنی جہازس یُس لگیجس منٛز گژھِ، ڈِکی منٛز گژھِ، سُہ کُس سامان آسہِ؟ تۄہہِ کھٮ۪ن چٮ۪ن، تۄہہِ پلو پوشاک آسہِ، یہِ کتھ منٛز گژھِ؟ اکھ بیگ تہِ تُلِو سۭتۍ، لۄکُٹ بیگ، ہینڈ بیگ۔ اتھ بیگس منٛز نہ گژھِ آسٕنۍ کینچی، نہ سٕژن، نہ بلیڈ، یِم چیٖز نہٕ کِہیٖنۍ حظ۔ البتہ کٲنٛسہِ چھُ آسان چارجر چھُ آسان حظ، یا پاور بینک چھُ آسان، سُہ چھُنہٕ لگیجس منٛز ترٛاوُن، سُہ گژھِ آسُن اَتھس کٮ۪تھ حظ۔ یِم چیٖز گژھِ آسُن اَتھس کٮ۪تھ حظ۔ اَتھ بیگس منٛز گژھِ آسُن کم سے کم ژےٚ احرام تہٕ بیٚیہِ چپٕنۍ۔ احرام تہٕ چپٕنۍ۔ اگر ژےٚ بوٗٹھ آسی لٲگِتھ، ژےٚ ووٚن مےٚ 7 گنٹن ہٮ۪کَکھ ژٕ لٲگِتھ بوٗٹھ حظ، مگر ٲخری گنٹس چھُے ژےٚ پتہٕ کَڑُن یہِ نٮ۪بر۔ اگر ژےٚ احرامس پٔتۍ کِنۍ لٲگِتھ چھے یہِ، یہِ چھے لٲگِتھ، تہبند چھے لٲگِتھ، ہُہ پلو چھے، یہِ کر کَڑَکھ ژٕ نٮ۪بر؟ لاسٹ ٹایمس کَڑ ژٕ نٮ۪بر، بَرُکھ بیگس منٛز، اَمہِ منٛز۔ البتہ چپٕنۍ گژھِ تھاوُن سۭتۍ حظ۔ یِم خواتیٖن چھِ، یِم کیٛاہ کرن کٲم؟ تُہۍ ما نیٖرِو گرِ پٮ۪ٹھے احرام، تُہۍ گٔژھِو کم سے کم سرینگر کٔرِو چینجز۔ یِم خواتیٖن آسن، یِم کرن کٲم، یِم لاگن گرِ پننہِ صاف پلو۔ کیٛاہ لاگن؟ صاف پلو۔ یِہوٚے بنہِ یِہُنٛد مکۃ المکرمہ تام بنہِ یِہُنٛد یِہوٚے احرام۔ دوٚیِم چیٖز چھم گُزٲرِش، اگر کُنہِ ساتہٕ خاتوٗن گرِ درٛایہِ، خاتوٗن کُنہِ ساتہٕ گرِ درٛایہِ، یہِ ٲس حالتِ عُذرس منٛز، یا جہازس کھٔژ، أمِس گوٚو حالتِ عُذر جایہِ، یا یہِ ؤژھ میٖقاتس پٮ۪ٹھ، أمۍ کوٚر لبیک اللہم عمرہ، یہِ ؤژھ مکہ، أمِس آو عُذر حظ۔ یہِ کیٛاہ کرِ؟ یہِ روزِ حالتِ احرامس منٛزٕے، مگر نہ کرِ یہِ طواف تہٕ نہ پرِ یہِ نٮ۪ماز۔ یوٚتَتھ تام یہِ پاک گژھِ، اَمہِ پتہٕ کرِ یہِ کٲم، ییٚمہِ دۄہ یہِ غسل کرِ، اَمہِ دۄہ یی واپس پتہٕ خانہ کعبہ، اَتہِ کرِ یہِ طواف صفا مروہ، بیٚیہِ مس ہیٚیہِ۔ ییٖتیٛاہن دۄہن یہِ حالتِ عُذرس منٛز بیٚہہِ، یہِ چھِ حالتِ احرامس منٛز تہِ۔ یہِ ہیٚکہِ نہٕ مس ژٔٹِتھ، یہِ ہیٚکہِ نہٕ نم ژٔٹِتھ، یہِ ہیٚکہِ نہٕ بدل کانٛہہ احرامٕچ پابندی پھٕٹرٲیِتھ۔ گوٚو، یہِ چھِ دۄن دۄہن، ترٛٮ۪ن دۄہن، ژۄن دۄہن، یہِ چھِ حالتِ احرامس منٛز۔ اگر وۄنۍ حج شروٗع گوٚو، یا حجس دوران یا حجہِ برونٛٹھ یِم حالات گٔے، تیٚلہِ تہِ چھُنہٕ پرواے، تِکیٛازِ حجس منٛز چھُنہٕ أمِس خانہ کعبہ یُن۔ أمِس کیٛاہ چھِ کٲم؟ اگر یہِ عرفات گژھِ، اَتہِ چھِ أمِس نٮ۪ماز یوت ترٛاوٕنۍ حظ، باقٕے چھِ أمِس برابر کرُن حظ۔ مُزدلفہ، تَتہِ چھِنہٕ أمِس نٮ۪ماز یوت پَرٕنۍ، باقٕے کرِ یہِ سورُے حظ۔ دٔہمہِ عیٖذ رمی جمار کرِ، قۄربان گوٚو أمۍ سٕنٛدِ طرفہٕ، مَس ژَٹہِ یہِ، وۄنۍ چھُ أمِس طوافَس۔ یہِ ہیٚکہِ سُہ ڈِلے کٔرِتھ۔ مےٚ ووٚن افضل کیٛاہ چھُ؟ افضل چھُ ایامِ تشریٖقن منٛز کرُن، البتہ انسان ہیٚکہِ ایامِ تشریٖق پتہٕ تہِ یہِ کٔرِتھ حظ۔ یِم چھِ خواتیٖن خٲطرٕ خاص گُزٲرِشات۔ تہٕ اَمہِ پتہٕ اگر کٲنٛسہِ کانٛہہ سوال آسہِ، مےٚ چھُ باسان گۄڈٕ پرو نٮ۪ماز أسۍ۔ کِنہٕ نہ؟ کیٛاہ؟ نہ، نہ، نہ۔ یہِ چھُنہ حالتِ احرامس منٛز۔ مےٚ کیٛاہ ووٚن تیٚلہِ حظ؟ تۄہہِ آوا سمجھ؟ سمجھو تیٚلہِ حٲج صٲب۔ مےٚ ووٚن، اگر جہازس کھسنہٕ برونٛٹھ، جہازس کھٔسِتھ، احرامٕچ نیت أمِس کٔرِتھ، أمِس حالتِ عُذر جاری گوٚو، تیٚلہِ کیٛاہ چھُ؟ یہِ چھُ احرام کِس حالتس منٛز۔ یہِ بیٚہہِ ہوٹلس منٛز 2 دۄہن، 3 دۄہن، 4 دۄہن۔ أمِس چھُنہٕ خانہ کعبہ یُن۔ یہِ چھُ احرامس منٛز۔ أمِس چھُنہٕ مسجد عائشہ گژھُن کِہیٖنۍ۔ ییٚمہِ دۄہ یہِ غسل کرِ، یہِ یی کوٚت؟ خانہ کعبہ، کرِ یہِ پنٕنۍ کٲم حظ۔ البتہ أمۍ سُنٛد یُس احرامس منٛز پیٖریڈ گژھِ، سُہ گژھِ تھوڑا زیوٗٹھ۔ أمِس چھُنہٕ مسجد عائشہ گژھُن کِہیٖنۍ۔ بیٚیہِ وَنا بہٕ؟ نہ حظ۔ وۄنۍ حظ چھُ سوال اکھ چیٖز کہِ یِم زَن خاتوٗن چھِ، بعض اوقات یِمن چھُ اکھ تھاوان اَتھٕ یَلہٕ تہٕ بیٚیہِ چھِ یِمن پَنُن چہرٕ تھاوان یَلہٕ۔ وۄنۍ اگر غیر اجنبی مرد آسہِ، أمِس تہِ ہیٚکیٛاہ یہِ تھٲیِتھ پردٕ وردٕ؟ نبی کریم صلی اللہ علیہ وسلم فرمو أکِس محرم خاتوٗن خٲطرٕ، "لا تنتقب المرأة ولا تلبس القفازين"۔ نہ بنایہِ نقاب، نہ لاگہِ نقاب، نہ لاگہِ قفاز، گوٚو گلوز۔ الا اگر أمِس وٕچھِ غیر محرم۔ غیر محرمس خٲطرٕ چھُ أمِس پنُن بُتھ چھُپاوُن، مگر نقاب نہٕ کینٛہہ۔ نقاب کیٛاہ گوٚو؟ نقاب گوٚو یَتھ منٛز سُہ بُرقہٕ آسہِ، یَتھ منٛز أچھ چھِ أمِس روزان یِتھ پٲٹھۍ یَلہٕ حظ۔ برٛونٛہمِس زمانَس آسہٕ تِم پرٛانہِ زنانہٕ، یِم تِم زٔدۍ ٲسۍ کران حظ۔ وٕچھمُت چھُو حظ؟ تہٕ کَتہِ چھُ وٕچھمُت؟ ہے، پرٛانٮ۪ن زنانَن اوس آسان۔ یہِ گوٚو مسجد منٛز وَنُن حال حظ۔ ہاں، وٕچھمُت چھُوا؟ وٕچھمُت چھُوا؟ اچھا، تیٚلہِ چھُ مُبارک۔ گوٚو یورٕ چھِ لگاوُن۔ تِم آسہٕ پرٛانہِ سانہِ دٮ۪دٕ لگاوان۔ یا آز یُس چھُنہ سُہ کیپ لگاوان حظ، آز چھُ ییٚتہِ کٲشُر بُرقہٕ، کٲشُر بُرقہٕ، یَتھ تِم زٔدۍ چھِ آسان کٔرِتھ حظ، یَتھ أچھ آسان بَنٲوِتھ حظ، سُہ تہِ لاگہِ نہٕ کِہیٖنۍ حظ۔ یا آز چھِ لاگان لۄکچہِ یِم لٔڑکی یا زنان لاگان، تِم چھِ لاگان سُہ نِقاب حظ، یہِ تہِ لیکھان۔ وۄنۍ کیٛاہ چھِ اَتھ صوٗرت حظ؟ صوٗرت چھُ کہِ بہٕ چھُس اکثر وَنان، یعنی خواتیٖنَن، سٲڑۍ چھِنہ آسان سٲڑۍ، سٲڑۍ اَکھ چھِ تُلٕنۍ سۭتۍ حظ، یا یُتھُے کپُر اَکھ حظ، ساڑِ ہُنٛد اَکھ مثلاً اوٚڑ میٖٹر یا کیٛاہ، یُتھُے اِنسانَس باسہِ کہِ غیر محرم سٕنٛز نظر پیٚیہِ، یہِ گنٛڈِ یِہوٚے سٲڑۍ کَتھ؟ کَلَس حظ۔ ساڑِ منٛز کیٛاہ چھُ آسان حظ؟ اِنسان ہیٚکہِ وٕچھِتھ پَنٕنۍ وَتھ۔ یُس أمِس کُن وٕچھِ، تٔمِس باسہِ تھوڑا بُتھیُک سٹرکچر، مگر تٔمِس یی نہٕ اَتھِ پوٗرٕ بُتھ۔ گوٚو پَکنَس پَتہٕ تہِ گژھِ سہوٗلت تہٕ پردٕ تہِ گژھِ۔ یہِ چھُ ساروی کھۄتہٕ بیسٹ آپشن حظ۔ کھۄرن مُتعلق لیڈیٖز تہٕ مرد۔ آ۔ أکِس مردس گژھن آسٕنۍ حالتِ احرامس منٛز یِم کھورِ یَلہٕ آسنہِ حظ۔ یعنی اگر ژےٚ بوٗٹھ آسی لٲگِتھ، بوٗٹس چھُ کھور، یہِ نہ کھوٗر، پٔتِم سُہ کرُن بینڈ تہٕ لاگُن حظ۔ أڑۍ چھِ وَنان کہِ یہِ نہ سا یہِ گژھِ نہٕ آسُن، تُکُن گژھِ نہٕ بوزُن کِہیٖنۍ حظ، تُہۍ بوٗزِو میونُے حظ۔ کیٛاہ چھُ کرُن؟ یہِ کھوٗر گژھِ آسٕنۍ یَلہٕ حظ۔ سلیپر چھِنہ آسان حظ، تِم کِتھ پٲٹھۍ آسان حظ؟ تَتھ چھُ کھوٗر آسان یَلَے حظ، تٔتھۍ ٹَپَس پٮ۪ٹھ ہٮ۪کو لٲگِتھ حظ۔ مےٚ ووٚن نا مُفتی بَناو واریاہ حظ، مُفتی بَناو حجَس منٛز واریاہ۔ دوٚپُس، اَسہِ تہِ چھُ مُفتِیَس نِش بوٗزمُت حظ۔ چھُس نہٕ مُفتی ویسے کینٛہہ، البتہ۔ دَم گوٚو اَکھ جانوَر کَرُن ذبح۔ چھُ اِنتظامَس۔ اگر أمِس حجس دورانٕے گوٚو نہ حظ، حجس دوران، تَتہِ چھِ برابر ایامِ تشریٖقس منٛز تِم کیبن آسان موٗجوٗد حظ۔ ایامِ تشریٖقس منٛز چھِ آسان کیبن، یِتھ پٲٹھۍ یہِ قۄربان خٲطرٕ چھِنہ ہٮ۪وان کوپُن تَتہِ مٔلۍ، تِتھَے پٲٹھۍ چھِ آسان تَتہِ موٗجوٗد آسان حظ۔ تَمہِ دۄہ تہِ ہیٚیہِ، یہِ کَرِ نِیت، مےٚ حظ چھُ مےٚ پَتہٕ دَم حظ۔ بیٚیہِ چھِ کینٛہہ دُعا یِم زَن نہٕ عربی پٲٹھۍ یاد چھِ کینٛہہ۔ مطلب، کینٛہہ دُعا چھِ تِم تۄہہِ فرموو، تِم چھِنہٕ اَسہِ پوٗرٕ عربی پٲٹھۍ تہِ یاد کینٛہہ، تِم ہٮ۪کو کٲشِر پٲٹھۍ۔ اہن سا۔ صرف چھُ لبیک اللہم عمر، یہِ چھُ یاد تھاوُن حظ۔ باقٕے چھُنہٕ اَمہِ علاوٕ کٕہٕنۍ چیٖز یُس تۄہہِ پَتہٕ ضروٗری چھُ عربی پٲٹھۍ حظ۔ البتہ لا الہ الا اللہ وحدہ لا شریک، یہِ چھِ پَیی حظ، چھُنہ؟ ٹھیٖک۔ اگر حظ سرینگر ایئرپورٹ پٮ۪ٹھ احرام پیٚیہِ گنٛڈُن، أسۍ ہٮ۪کوا اَتھس نیت کٔرِتھ؟ وٕچھِو، مےٚ ووٚن کہِ اگر بَچہِ چھُ اَسہِ کَرُن درٕج، شُہوٗر چھُنہ کَرُن، بَچہِ چھُ کَرُن 6 وُہُر درٕج ٲس یا 4 وُہُر ٲس۔ کٲنٛسہِ بچہِ لٔج گرِ ودُن، مےٚ سا، مےٚ تہِ کٔرِو درٕج حظ۔ گوٚو، أمِس چھُ ٹایمہِ برونٛٹھٕے احرام کٮ۪ن پابندین پٮ۪ٹھ کرٕنۍ عمل۔ وۄنۍ گوٚژھ نہٕ اعلان تَتہِ گژھُن۔ ہے، کیٛازِ گژھِ نہٕ؟ ہے، ژٕ رکھ، ژٕ چھُکھ بمبے گژھُن حظ؟ پٔتمہِ لٹہِ گٔے أسۍ یَتھ منٛز، تَتہِ گوٚو نہٕ اعلان کینٛہہ۔ یَتھ منٛز عمرہ کرُن۔ اچھا، عمرہس چھُنہٕ گژھان تقریٖباً کِہیٖنۍ حظ۔ ہے، کیٛازِ؟ مُظفر صٲب حظ چھِ کران دۄہے اعلان۔ اَسہِ اوس گایِڈ سۭتۍ، تٔمۍ تہِ ووٚن نہٕ، مطلب، اَدٕ وۄنۍ ژٕ آسی کانٛہہ نفر سۭتۍ۔ بیٚیہِ چھِ زٕ رکعت نٮ۪ماز چھِ آسان احرام گٔنٛڈِتھ۔ سُہ اوس تَمہِ ساتہٕ ژےٚ تِم زٕ رکعت پَرٕنۍ، ییٚلہِ ژٕ میٖقاتَس پٮ۪ٹھ واتَکھ۔ ژٕ چھُکھ آسان اَیرَس منٛز، ژٕ کیٛاہ نٮ۪ماز پَرکھ حظ؟ یہِ چھُنہٕ ضروٗری کینٛہہ حظ۔ ہاں؟ ترٛیش ہا کیٛاہ اَصٕل پٲٹھۍ۔ تۄہہِ چھا پَے، بہٕ وَنہٕ تۄہہِ اَکھ راز حظ۔ ییٚلہِ یہِ حٲج چھُنہ نیران حجَس یا عمرَس، یہِ چھِ کَران اوٚوَر ایٚکٹِنٛگ۔ کیٛاہ چھِ کَران؟ واللہ چھِ کَران اوٚوَر ایٚکٹِنٛگ۔ جہازَس کھسنہٕ وِزِ چھِ کَران وضوٗ حظ۔ ضروٗرت کیٛاہ چھِ؟ اگر حٲجِس چَلہِ نہ یہِ بیٚیہِ عمرہ وٲلِس، یِم پَرن جہازٕ لَجہِ پٮ۪ٹھ تہِ نٮ۪ماز۔ اہن، اَسہِ چھِ یِہوٚے کار، أسۍ چھِ پٔتمیو 20 ؤریو پٮ۪ٹھ، 25 ؤریو پٮ۪ٹھ یی وٕچھان حظ۔ اگر مدیٖنہ کینٛہہ، تیٚلہِ چھِ زٕ رکعت پَرنہِ۔ آ، مدیٖنہ اگر ژٕ واتَکھ، ژےٚ چھُے مسجد پٮ۪ٹھ وَسُن حظ، تَتٮ۪ن ہٮ۪کو پٔرِتھ۔ بیٚیہِ چھِ یِم زٕ رکعت سُنت حظ۔ سُنت چھِ، ضروٗری چھَنہٕ کِہیٖنۍ حظ۔ مگر حٲج چھِ کُنہِ ساتہٕ لاگان اَتھ پٮ۪ٹھ تِژھ لڑٲے۔ یُس نہٕ پانٛژھ وقت گرِ نٮ۪ماز پَران، سُہ چھُ پَران تَتہِ تِم نٮ۪ماز۔ اوہو ہو، گژھِ بوزُن۔ دوٚپُن، اگر یِمَن موقعہٕ یی دِنہٕ، تِم پَرن جہازٕ لَجہِ پٮ۪ٹھ تہِ نٮ۪ماز حظ۔ میٖقات پٮ۪ٹھ درٛاے أسۍ وۄنۍ۔ پتہٕ کوٚت تام پرو تلبیہ أسۍ؟ آ، اصل سوال۔ میٖقات پٮ۪ٹھ ییٚمہِ ساتہٕ ژےٚ کوٚرُتھ لبیک اللہم عمرہ، گوٚو ژےٚ تلبیہ شروع حظ۔ لبیک اللہم لبیک، لبیک لا شریک لک لبیک۔ مسجد حرام ییٚلہِ ژٕ ژاکھ، بس۔ مسجد حرام تک۔ مسجد حرام تک۔ مسجد حرام تک۔ کعبس پٮ۪ٹھ پیٚیہِ نظر تہٕ مۄکلیو کتھ حظ۔ عمرہس منٛز تلبیہ کانٛہہ؟ ہاں؟ نہ، اکھٕے ؤنِو۔ ہاں۔ ییٚمہِ ساتہٕ گرِ نیرِ حظ وارٕ کارٕ اور، سرینگر یا اور ڈایریکٹ، تَتہِ چھِنہ نفلس زٕ رکعت پَرٕنۍ؟ کَتہِ؟ گرِ حظ، گرِ نیران۔ گرٕ یِن، ہٮ۪کو پٔرِتھ حظ گرِ۔ گرِ چھا پَرٕنۍ کِنہٕ مسجد منٛز؟ گرِ، گرِ۔ گرِ۔ مُستحب چھُ، مُستحب، ضروٗری چھُنہٕ کینٛہہ۔ اورٕ یِتھ پَرُن مسجد منٛز حظ۔ اورٕ یِن گژھِ نا گۄڈٕنِچ نٮ۪ماز پَرٕنۍ مسجد منٛز۔ زٕ رکعت چھِ تٔمِس پَرٕنۍ مسجد منٛز تہٕ زٕ رکعت چھِس پَرٕنۍ ییٚتہِ۔ اَدٕ پٔرۍتو نہ حظ، پٔرۍتو پانٛژھ پانٛژھ شےٚ شےٚ پٔرۍتو حظ۔ شوٗب چھُ تیٚلہِ یِمَن نٮ۪مازَن، ییٚلہِ اِنسان حٲج روزِ برابر حظ۔ وٕچھ حظ، بہٕ وَنہٕ اَکھ چیٖز حظ، بہٕ چھُس نہٕ لندن بسان کینٛہہ، بہٕ چھُس نہٕ کُنہِ جایہِ پٮ۪ٹھ آمُت، مےٚ چھِ پَے حظ۔ ہم نے دیکھا ہے یہ حاجی کیا کرتے ہیں۔ مےٚ ووٚن نا، یِم چھِ کران اوٚوَر ایٚکٹِنٛگ پَتہٕ حظ۔ کیٛاہ کران؟ وٕچھ حظ، یُس اِنسان نہٕ پانٛژھ نٮ۪ماز پَرِ باجماعت، یہِ کیٛاہ چھِ نٮ۪ماز؟ یہِ چھِ فرض۔ پَتہٕ چھِ تیُتھ لاگان نا لڑٲے، دَپان، بہٕ پَرَے طواف برونٛٹھ، یۄس ہُمہِ برونٛٹھ زٕ رکعت حظ۔ کَمہِ برونٛٹھ؟ أڑۍ چھِ جہازَس منٛز لاگان سیٖٹَس پٮ۪ٹھ حظ۔ جہازَس منٛز لاگان سیٖٹَس پٮ۪ٹھ، حالانکہِ اَتھ چھُنہٕ کانٛہہ حِساب کِتابٕے حظ۔ نہ چھُ یہِ ٹایمٕے آسان حظ۔ عمرہس منٛز تلبیہ وَنُن چھا حظ کینٛہہ ضروٗرت؟ کَتہِ؟ عمرہس منٛز۔ اَہَن حظ، یوٚتَتھ تام اِنسانَس چھُنہ خانہ کعبہ اَژنَس تام چھُ تلبیہ کَرُن۔ اَوا۔ پَتہٕ ییٚمہِ ساتہٕ أسۍ طواف کَرو، تَمہِ ساتہٕ چھُنہٕ کینٛہہ۔ بس طواف دۄہ شروٗع کوٚر، مۄکلیو بنٛد حظ۔ نہیں۔ اَہَن حظ، بیٚیہِ چھُ ییٚمہِ ساتہٕ أسۍ خانہ کعبَس چھِ گۄڈٕنِکۍ پھِرِ پَنُن روے ترٛاوان، اَمہِ ساتہٕ چھِ دَپان، یہِ چھُ قبوٗلیتُک وقت۔ یہِ چھُنہٕ صحیح کینٛہہ حظ۔ یہِ چھُنہ صحیح کینٛہہ۔ تَمہِ ساتہٕ چھُ دُعا، مےٚ چھُ اَکھ، اللهم زد هذا البيت تشريفا وتعظيما وتكريما. اللهم زد هذا البيت تشريفا وتكريما وتعظيما. ہاں، وۄنۍ سا کوٚرُتھ یاد، وۄنۍ لیکھ حظ۔ بیٛاکھ، تَتھ میوٗل مےٚ جواب۔ ییٚمہِ ساتہٕ أسۍ صفاہَس پٮ۪ٹھ پَرو أسۍ 10، یِہوٚے 10 پَرو أسۍ پَتہٕ ہُمہِ ساتہٕ ییٚلہِ أسۍ مَروہَس پٮ۪ٹھ واتو۔ آ۔ پَتہٕ پَرو بیٚیہِ صفاہَس پٮ۪ٹھ، پَتہٕ گوٚو اَکُے 10 ہٮ۪کو أسۍ پٔتٮ۪ن تہِ پٔرِتھ، ییٚتٮ۪ن تہِ۔ اَہَن۔ مٔنٛزۍ چھِ آسان پَرٕنۍ دُعا پَتہٕ۔ تَمہِ مٔزیٖد تہِ ہٮ۪کو پٔرِتھ۔ سُہ چھُ پَتہٕ پَنٕنہِ مرضی طوافَس دوران۔ وۄنۍ چھِ سَمجھ، ییٚمہِ ساتہٕ عمرہ پٮ۪ٹھ فارغ گژھو، اور 2 دۄہ تام، توٚتام ہٮ۪کو أسۍ پَنُن یہِ ریش سنبھٲلِتھ۔ آ، اوٚتام چھِنہ وۄنۍ چھِنہ۔ اور 2 دۄہ تام، ییٚمہِ ساتہٕ أسۍ تمتع کَرو۔ مےٚ ووٚن نہ، ییٚمہِ ساتہٕ ژٕ احرام نٮ۪بر کَڑکھ عمرُک، اَہَن حظ۔ پَتہٕ چھُکھ ژٕ آزاد۔ نارمل زندگی گُزاران، یِتھ پٲٹھۍ ژٕ گرِ چھُکھ آسان۔ حالانکہ حقیٖقت کیٛاہ، اصلی کیٛاہ اوس أمِس کَرُن؟ أمِس حٲجِس اوس اصلی یِمن دۄہن احرام کٮ۪ن حالتن منٛز بِہُن، مگر چوٗنٛکہِ أسۍ چھِ وَنان تمتع، أمِس چھُ فٲیدٕ تُل، اَتھ تمتعس چھِ پَتہٕ یہِ دِوان اکھ پینلٹی اکھ۔ بیٚیہِ اوس سوال اَسہِ بیٛاکھ کہِ اَسہِ کر گژھِ یقیٖن کہِ سٲنۍ قۄربٲنی گٔے؟ تَتھ دیُتوٕ تۄہہِ جواب کہِ اگر یہِ گوٚمُت آسہِ ہا، نہ گژھِ ہا۔ وٕچھِو، بہٕ وَنہٕ اکھ چیٖز۔ اگر ژےٚ تَتِس کوپن روٚٹُتھ بینک زٲنۍ زِ کہِ تقریٖباً 99% چانس چھُ، یا بہٕ وَنَے 100%۔ البتہ تَتہِ چھُ یِوان أڑۍ نہ کُنہِ ساتہٕ یِم پٲکِستٲنۍ، ہِندوستٲنۍ، اِوٕن کہِ کٲشِرۍ تہِ یِوان کُنہِ ساتہٕ حظ، ہے بہٕ کَرناوَتھ ژٕ۔ تَتھ گژھِ تھوڑا بَچُن حظ۔ تَتھ گژھِ تھوڑا، وٕچھ حظ، بہٕ وَنہٕ اَکھ چیٖز، اگر بہٕ کَرٕ حج، بہٕ ہٮ۪کہٕ تَتہِ کِس لوکلَس سۭتۍ کَرناوُن، مگر مےٚ چھِ پَے کُس نفر کیُتھ آسہِ۔ یِم کیٛاہ چھِ کَران کٲم؟ کُنہِ ساتہٕ یِوان حٲجِس نہ، پھساوان کٲنٛسہِ حٲجِس، وَلہٕ سا مےٚ چھی قۄربان حظ ہیٚتمٕتۍ مٔلۍ حظ، نیوٗکھ نہ کُنہِ جایہِ حظ۔ تیٖرۍ 100 ہیٚیَس، تِمو چھُ آسان 500 کٕنمُت یِم۔ کیٛازِ ٹھگ چھِنہ آز؟ تَتھ چھِ کٲشِرۍ تہِ آسان أڑۍ تَتھ منٛز مُلوث۔ اَدٕ سُہ گوٚو بہتر حظ، 60,000 تِم کٔژ رۄپیہِ گٔے؟ تِم کٔژ ریال گٔے؟ اَدٕ ٹھیٖک چھُ، 600 ریال چھُ ٹھیٖک۔ تیٚلہِ چھُنہٕ پَرواے کینٛہہ۔ سُہ چھُنہ گژھان مثلاً ایتھٮ۪نٹِک۔ سُہ گوٚو اَصٕل تیٚلہِ حظ۔ اَمہِ کھۄتہٕ زیادٕ بہتر گوٚو ییٚلہِ تور واتہِ اِنسان پنٛنہِ اَتھٕ رَٹہِ کوپُر تہٕ تٔتی۔ اَدٕ ٹھیٖک، کینٛہہ چھُنہٕ پَرواے، سُہ تہِ چھُ اَصٕل حظ۔ ییٖژاہ مرضی پَنٕنۍ، زیادٕ گژھِ نہٕ پَتہٕ ٹاو ٹاو کَرُن کِہیٖنۍ حظ۔ بہٕ حظ چھُس زانان یِم حاجی صٲب، مطلب، حاجی صٲب چھِنہٕ زٕ، اَکھ چھِ أمِس خانٛدارِنۍ، بیٚیہِ چھِ پَنٕنۍ زٕ قۄربان کَرٕنۍ۔ ییٖتیٛاہ حٲج تیٖتیٛاہ قۄربان۔ بیٚیہِ یُس حج تمتع کَرِ حظ۔ دورانِ طواف چھا اَسہِ نگاہ کَرٕنۍ کعبہ شریٖفَس کُن کِنہٕ اَسہِ چھُ بۄن کُن؟ اَتھ چھُنہٕ کینٛہہ حرج حظ۔ أکِس کِتابہِ منٛز چھُ لیکھِتھ، تُہۍ وٕچھِو بۄن کُن کٔرِو نگاہ، بیٛاکھ چھُ کعبَس کُن کٔرِو نگاہ۔ اَتھ چھُنہٕ حرجہِ کینٛہہ، البتہ خیال چھُ تھاوُن کہِ مےٚ گوٚژھ نہٕ بُتھ گژھُن، سیٖنہٕ گوٚژھ نہٕ مےٚ گژھُن کعبَس کُن۔ آ، یِتھ پٲٹھۍ اگر اِنسان پَکان چھُ، پَرواے چھُنہٕ کینٛہہ۔ اَتھ چھُنہٕ حرجہِ کینٛہہ حظ۔ یہِ چھُ سوال یِوان حظ یہِ، دَپان، دورانِ، یُس زَن تۄہہِ دوٚپوُ حالتِ احرامَس اَندَر اگر أمِس غسلُک باسیو، غسل ہیٚکہِ کٔرِتھ۔ پَتہٕ ییٚلہِ احرام کَڑِ، یہِ صابَن وابَن؟ آ، صابَن گژھِ مَتھٕنۍ سۄ، یَتھ نہٕ مُشکہٕ دار آسہِ۔ آ، مُشکہٕ بغٲر یہِ صابَن آسہِ۔ جہازَس منٛز یُس نٮ۪ماز یی، اگر آیہِ تہٕ مثلاً لاگٕنۍ چھِ قبلَس کُن، پَتہٕ چھِ اِنسان پَتہٕ یَپٲرۍ پَکہِ۔ تھوڑا بہت چھِ اجتہاد کَرُن، باقٕے چھُ سہلٕے حظ۔ اگر ژےٚ فلایٹ چھے گژھان جِدَس، تیٚلہِ چھِ تُکُن بُتھ کَران کَلہٕ۔ ییٚلہِ ژٕ تورٕ یِتھ کَرَکھ، تیٚلہِ گژھِ پَتھ کُن حظ۔ یُس زَن کٲنٛسہِ ہٕنٛدِ بدلہٕ گژھِ نہٕ عمرہ، تَمہِ خٲطرٕ کیٛاہ شرط چھُ پانَس؟ یُس کٲنٛسہِ ہٕنٛدِ بدلہٕ حج کرنہِ گژھِ، سُہ چھُ شرط گژھِ آسُن، تٔمۍ گژھِ آسُن گۄڈٕ پَنُن حج کوٚرمُت حظ۔ نبی کریم صلی اللہ علیہ وسلم بوٗز اکھ صحابی، سُہ اوس وَنان، "لبیک اللہم شبرمہ۔" دوٚپُس، "یہِ شبرمہ کُس گوٚو؟" تٔمۍ ووٚن، "یہِ ہسا چھُ مےٚ بوے یا کانٛہہ رِشتہٕ دار۔" دوٚپُس، "ژےٚ چھُتھا پنٕنہِ طرفہٕ حج کوٚرمُت؟" دوٚپُن، "نہ۔" فرمایس، "حج عن نفسک ثم حج عن شبرمہ۔" گۄڈٕ کر پَنُن حج، پَتہٕ کر شبرمس حج۔ یہِ چھُ کَتھ لَگہِ بَنیو تۄہہِ حظ یہِ سیفر روٗٹ؟ وۄنۍ سَپداو، وۄنۍ چھُ تھوڑا اکھ، پَتہٕ کَرو اختتام۔ کیٛاہ؟ بَنیو تۄہہِ یہِ سیفر روٗٹ حظ، سُہ تَتھ منٛز بڈگام وٕچھ مےٚ کیٛاہ ووٚنُس۔ 11 ذی الحجہ، بوز، وارٕ بوز۔ 11 ذی الحجہ ییٚمہِ ساتہٕ ژٕ ٹٮ۪نٛٹ منٛز درٛاکھ، ژےٚ تُجِتھ کَنہِ پھٔلۍ سۭتۍ، بیٚیہِ گژھِ تُلُن علاوٕ تھوڑا سا حظ۔ اگر ژےٚ عیٖد دۄہ چھِ نا لگاوٕنۍ ستھ حظ، کم سے کم 10 آسٕنۍ حظ۔ تِکیٛازِ کُنہِ ساتہٕ چھُ پٮ۪وان پَتھرَس، یہِ چھُنہٕ اَکی لَٹہِ لَگاوُن کینٛہہ، یِم چھِ اَکہِ اَکہِ لَگاوٕنۍ حظ۔ یِکوَٹَے چھِ لَگاوٕنۍ۔ اگر ژےٚ کانٛہہ کَنہِ پھوٚل پیوٚوُے حظ، أڑۍ چھِ تُلان تٔتی پَتھرَس، سُہ چھُنہٕ لَگاوُن کینٛہہ، سُہ چھُ استعمال آسان گوٚمُت حظ۔ ژےٚ گژھِ یہِ نوٚو آسُن۔ اگر رِزٔرٕو اوس تہٕ اِنسانَس زٕ ترٛےٚ آسَن، پَرواے چھُنہٕ کِہیٖنۍ حظ۔ مگر سَتَے چھِ لَگاوٕنۍ حظ۔ ییٚمہِ ساتہٕ ژٕ 11 ذی الحجہ ٹٮ۪نٛٹہٕ منٛز درٛاکھ پیدل، کیٛاہ درٛاکھ؟ پیدل حظ۔ ووتُکھ ژٕ رمی جمار کوٚرُتھ ژےٚ۔ شےٚ درخ لگے کنہِ۔ گۄڈٕنِکِس، دوٚیمِس کوٚرُتھ دُعا، ترٛیٚیمِس رکھ ژٕ سیوٚدُے حظ۔ ووٚتھُکھ نا ژٕ بۄن حظ۔ اَمہِ کٔدلہٕ پٮ۪ٹھ ییٚلہِ ژٕ بۄن ووٚتھُکھ، ژٕ پَکھ تقریٖباً 300 پٮ۪ٹھ 500 میٖٹر تام حظ۔ 300 میٖٹر، 400 میٖٹر حظ۔ اَتہِ چھُ ایرو لٲگِتھ حظ، اَکھ چھُ عزیٖزیہ لیکھِتھ حظ، لیفٹ سایڈٕ۔ بیٛاکھ چھُ سیوٚدُے نیرُن حظ۔ بیٛاکھ پَتہٕ چھُ، یہِ چھُ سیلاب آسان۔ سیلابَس منٛز چھُنہٕ اِنسانَس باسان کینٛہہ بہٕ کَپٲرۍ چھُس پَکان۔ اکھ سیلاب چھُ گژھان یِکُنتھ، بیٛاکھ چھُ گژھان سیوٚدُے حظ۔ ژٕ نیٖرزِ لیفٹ سایڈ۔ یہِ سیلاب یی ژےٚ باسہِ یہِ چھُ تران کٔدلہٕ تٔلۍ حظ۔ اَتھ چھُ پٮ۪ٹھٕ کٔدلہٕ فٕلے اوور حظ۔ ییٚلہِ ژٕ فٕلے اوور کوٚرُتھ کرٛاس، پَتہٕ باسی ژےٚ کہِ اَتہِ چھُ پیٚٹھۍ کِنۍ یِہوٚے پَش ہیوٗ حظ، ٹیٖنُک پَش۔ یہِ چھُ واریاہ بوٚڑ وَتھ چھِ۔ اَتھ پَشَس چھِ یَپٲرۍ تہِ فین، یَپٲرۍ تہِ فین۔ کٕم فین؟ تِم گول، یِتھ پٲٹھۍ پِلرٕکۍ پٲٹھۍ حظ زیٖٹھۍ۔ ییٚلہِ ژےٚ باسی، زِ مٲنۍ زِ کہِ بہٕ چھُس پَکان سیوٚد حظ۔ یہِ وَتھ چھِ، یہِ چھِ عزیزیہ مٔنٛزۍ، یہِ چھِ عزیزیہ سٹاٹ کِنۍ گژھان حظ۔ ووتُتھ ژٕ کہِ بٕتھِ کَنہِ ٹنلہِ نِش۔ اَتہِ چھُ دُنیا آسان پَکان حظ۔ ٹنلہِ برونٛٹھ یی ژےٚ باغ اَکھ حظ لیفٹ سایڈَس۔ باغَس منٛز تہِ ہیٚکہِ اِنسان آرام کٔرِتھ، یعنی تھوڑا تھَکھ دِتھ حظ۔ ییٚمہِ ساتہٕ ژےٚ ٹنل کرٛاس کٔرٕتھ، یہِ ٹنل چھِ کُنی حظ۔ یہِ ٹنل چھِ، یِم چھِ زٕ ترٛےٚ ٹنلہٕ، اَکھ چھِ یور گژھان، بیٛاکھ چھُ اورٕ یِوان حظ۔ ییٚمہِ ساتہٕ یہِ اَکھ ٹنل ژےٚ کرٛاس کٔرٕتھ، پَتہٕ چھِ یِوان اَمہِ پَتہٕ زٕ ٹنلہٕ بیٚیہِ۔ اَکھ چھِ دٔچھِنۍ کِنۍ گژھان، بیٛاکھ چھِ گژھان۔ اگر ژٕ کھووُرۍ کِنۍ ٹنلہِ درٛاکھ، ژٕ واتَکھ اجیاد۔ دوٗر تہِ واتَکھ نہٕ کینٛہہ، یُس بادشاہ سُنٛد محل چھُنہ، ژٕ واتَکھ تَپٲری حظ۔ تیٚلہِ چھُ تھوڑا پَکُن ژےٚ برونٛٹھ پَہَن حظ پَتہٕ۔ ژٕ واتَکھ پَتہٕ بابِ عبدالعزیٖزَس پٮ۪ٹھ حظ۔ اگر ژٕ دٔچھِنۍ ٹنلہِ ژاکھ، ژٕ یِکھ بادشاہ سٕنٛدِ پیلسہٕ ییٚمہِ سایڈٕ، رایٹ سایڈٕ، یَپٲرۍ مکتب چھُ۔ پَرواے چھُنہٕ کینٛہہ، اگر ژٕ تِمو ٹنلو منٛز پَتہٕ اورٕ یورٕ تہِ گژھکھ، پَرواے چھُنہٕ۔ البتہ تھٲیزِ خیال، یُس مےٚ اَکھ ٹنل مۄکلہِ، تَمہِ پَتہٕ چھُ مےٚ اَژُن دٔچھِنۍ ٹنلہِ۔ یہِ چھِ لَگی ژےٚ پَکنَس گھنٹہٕ، 1.5 گھنٹہٕ، مگر لٔتۍ لٔتۍ پیٚیہِ ژےٚ آرام سان، آرام سان۔ پَنُن پان تھٔکرٲیزِ نہٕ کینٛہہ، تِکیٛازِ بُتھِ چھے ژےٚ پَتہٕ کَرُن طواف تہٕ سعی حظ۔ اَتھ منٛز تہِ تھٔکرِ اِنسانَس۔ اِنسان گژھِ کَرُن آرام سان۔ وٕچھ حظ، سون دیٖن چھُنہٕ مشقت دیٖن، پَنُن آرام ووتنَس۔ ییٚلہِ آرام سان اِنسان عبادت کَرِ، پَتہٕ درٛاوُس۔ ییٚلہِ نٮ۪بَر درٛاو، چاے چےٚ، أتی کَر تھکا وکا، وۄتھ تہٕ پَتہٕ نیر حظ۔ وَن سا۔ اَہَن حظ، بیٛاکھ عرض حظ چھُ کہِ مےٚ چھِ مستوٗرات سۭتۍ حظ چھِ اَسہِ۔ یِمَن چھُنہٕ مےٚ عربیَس منٛز کانٛہہ یاد کینٛہہ۔ وۄنۍ چھُکھ تہِ تہٕ سُہ تہِ آسہِ نہٕ تَتھ مۄکلہِ۔ وۄنۍ اگر یہِ حظ یہِ مِثال مرد پَرِ، ییٚمِس یاد آسہِ، خاتوٗن ہیٚکہِ آمیٖن کٔرِتھ؟ نہ سا۔ اَہَن۔ وٕچھ حظ، أسۍ وَنہو تیٚلہِ اَتھ گُنجٲیِش، ییٚلہِ کمپلسری آسہِ۔ اللہ تعالیٰ چھُ پرٛٮ۪تھ کانٛہہ زبان سمجھان۔ نمبر اکھ، وۄنۍ وَنو ژےٚ، ژٕ کیٛازِ پَرَکھ نہٕ ہُہ گرِ آمیٖن حظ؟ یہِ چھُنہٕ طریٖقہٕ نبی کِنۍ ثٲبِت۔ نمبر اکھ۔ دوٚیِم چیٖز وٕچھ اَسہِ، یہِ کٲشُر یہِ پَرُن چھُنہ آسان حظ، یہِ چھُ پَتہٕ کٲشِر پٲٹھۍ تہِ پَران، تَتھ چھُ پَتہٕ اَسُن یِوان حظ۔ تَتھ چھُ پَتہٕ اَسُن یِوان، یہِ کیٛاہ پَران حظ؟ یہِ چھُ اَسہِ پنٛنیو أچھو وٕچھمُت۔ لہذا کٔرِتھ یہِ وٕچھ حظ، مےٚ کیٛاہ ووٚنُے ژےٚ حظ؟ اَکھ کَتھ وَنہٕ تۄہہِ بہٕ حظ۔ نبی کریم صٲب فرموو، افضل الدعاء، بہتریٖن دُعا کُس چھُ؟ ما قلت انا، یہِ مےٚ ووٚن، والنبیون قبلی، مےٚ برونٛٹھ انبیاء۔ اَمہِ پَتہٕ فرمووُکھ، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء۔ ییٚمہِ ساتہٕ أسۍ احادیثن منٛز چھِنہ وٕچھان، یِمو حدیثن چھِنہ تشریح کٔرمٕژ، تِمو علماء ییٚمہِ ساتہٕ یہِ وٕچھ نہ یہِ حدیث، اَتھ کیٛاہ فرموو نبی کریٖمو؟ بہتریٖن دُعا، مگر دُعا چھُ یی نہٕ یہِ۔ کَتہِ چھُ دُعا؟ یہِ کَتہِ چھُ دُعا؟ مگر اَتھ کیٛاہ فرموو نبی کریٖمو؟ افضل دُعا۔ تُہۍ چھِو حظ الفاظ وٕچھان؟ الفاظ کٔرۍ نبی کریم صٲبن استعمال، افضل الدعاء ما قلت انا والنبیون قبلی۔ بہتریٖن دُعا یُس مےٚ ووٚن تہٕ مےٚ برونٛٹھ انبیاء۔ مگر فرموو کیٛاہ؟ لا الہ الا اللہ۔ کیٛاہ گوٚو؟ چھُنہٕ کانٛہہ معبوٗد اللہ تعالیٰ ہس بغٲر۔ وحدہ لا شریک، سُہ چھُ یکتا، تس چھُنہٕ کانٛہہ شریٖک۔ لہ الملک، تٔمِس چھُ بادشاہت، ولہ الحمد، تٔمِس چھُ تعریٖف، وہو علی کل شیء قدیر۔ کتہِ چھُ دُعا؟ پتہٕ چھِ ونان علماء کہِ دراصل چھِ اتھ منٛز حکمت، ییٚلہِ اکھ انسان صرف رۄب سٕنٛز تعریٖف کرِ، صرف رۄب سٕنٛز، یہِ چھُ ژےٚ تہٕ مےٚ باسان کہِ وۄنۍ أمِس ونہٕ بہٕ ہُہ چیٖز، أمِس ونہٕ بہٕ یہِ چیٖز، أمِس روزِ یاد حظ۔ رۄب ییٚمہِ ساتہٕ ژٕ تعریٖف رۄب سٕنٛز کرکھ، تس سٕنٛدٮ۪ن تعریٖفن ژٕ محو گژھکھ، رۄب چھُ علیم بذات الصدور۔ تس چھُنہٕ پتہٕ ونُن مےٚ چھُ وۄنۍ باغس برکت ضوٚرتھ، مےٚ چھُ وۄنۍ شُرِس یہِ ضوٚرتھ، مےٚ چھُ ہُہ چیٖز ضوٚرتھ، مےٚ چھُ قرضہٕ معاف کرُن، مےٚ چھُ اولاد ضوٚرتھ، سُہ چھُ سٲری حاجات پوٗرٕ۔ اوے ووٚن مےٚ کہِ اَسہِ پَزِ نہٕ دیٖنَس منٛز قٲیِل کَرٕنۍ۔ زَنان مٲلِس چھُنہٕ عربی پٲٹھۍ دُعا یاد، کٲشِر پٲٹھۍ وَنٮ۪س۔ یُس اِنسان دِلہٕ منٛز دُعا آسہِ درٛامُت یا یہِ کَرِ رۄب سٕنٛز تعریٖف، اللہ تعالیٰ چھُ پانَے أمۍ سٕنٛدۍ حاجات۔ البتہ أسۍ چھِ جلد باز یا اَسہِ چھُ توٚت آسان کھیوٚمُت، اَسہِ چھُ باسان یہِ۔ پَتہٕ چھِ أسۍ وٕچھمٕتۍ پنٛنیو أچھو، اوس حٲج آسان پَران دُعا نہ، پَتہٕ یِوان اِنسان اَسُن تہٕ یارٕ بیٚہہ ژھۄپہٕ کٔرِتھ پانَس۔ وۄنۍ حظ چھُ بیٛاکھ چیٖز۔ اوترٕ دوٚپُکھ اَسہِ، اَتہِ اوس تربیت اَسہِ، یِمو دوٚپ، پَتہٕ حظ اَنہِ مَستوٗرات یَپٲرۍ اَنہِ اَکھ مَس ژَٹہِ ییٚتٮ۪تھ، پَتہٕ اَنہِ بیٚیہِ یَپٲرۍ مَس ژَٹہِ ییٚتٮ۪تھ، پَتہٕ اَنہِ یُکُن، پَتہٕ اَنہِ پٔتۍ۔ تہٕ پَتہٕ سونٛچو اَسہِ کہِ تۄہہِ ووٚنوٕ تَتھ جواب، یہِ بیک وقت اَنو تہٕ أتھی ژَٹو۔ تِمو ہوو، دوٚپُکھ، نہ، یہِ ہسا ہیٚکہِ کَلَس ژور حِصہٕ کٔرِتھ، گۄڈٕ تُلہِ ییٚمہِ سایڈٕ، پَتہٕ تُلہِ ییٚمہِ سایڈٕ۔ تِمو ووٚن ترٛٮ۪ن ترٛٮ۪ن، آ، تِمو ووٚن یہِ حِصَن منٛز کٔرِتھ۔ یہِ گٔے کٲکِل کَرٕنۍ حظ۔ اَتھ وَنان کٲکِل کَرٕنۍ۔ وۄنۍ چھِ حظ اَکھ چیٖز۔ مےٚ چھُ ٹرٛمر تُلمُت سۭتۍ۔ ہاں۔ مطلب، أسۍ چھِ یوٚتُے اِنشاء اللہ۔ اچھا۔ یا بیٚیہِ تہِ چھِ اَسہِ کینٛہہ نفر سۭتۍ۔ ہاں۔ أسۍ کَرو کٲم، بہٕ دَپَکھ، ییٚمہِ ساتہٕ أسۍ مۄکلو سعی کٔرِتھ، تہٕ وۄنۍ کَرو أسۍ حلق۔ اَدٕ کیٛاہ چھُ؟ حلق کَرنہٕ خٲطرٕ کَرٕ ہا بہٕ، لاگہٕ أمِس کَرُن، یہِ کَرِ مےٚ پَتہٕ۔ اَدٕ پَرواے چھُنہٕ کینٛہہ۔ أمۍ سُنٛد مطلب اوس، مےٚ چھُنہٕ وُنہِ کَرنَے، بہٕ کَرا ییٚمِس میون۔ پَرواے چھُنہٕ کینٛہہ۔ پَرواے۔ مےٚ ووٚن نا، اَتھ چھِ وَنان مُفتی حظ۔ اَوا، اَوا۔ آن the camera, record. کینٛہہ چھُنہٕ پَرواے حظ۔ ییٚتہِ چھُ پٮ۪وان گۄڈٕ وَنُن حظ۔ بس لاسٹُک سوال چھُ یُتُے حظ کہِ یہِ حظ یہِ احرام ییٚمہِ ساتہٕ اَسہِ، ییٚلہِ أسۍ وۄنۍ یہِ طوافِ یہِ افاضہ کرو، تَمہِ ساتہٕ اگر احرام آسہِ اَسہِ یا نہ آسہِ تہٕ تَتھ چھَنہٕ فِکِر کینٛہہ۔ پننٮ۪ن پَلوَن منٛز۔ اصلی چھُ طواف افاضہ کرُن ژےٚ پننٮ۪ن پَلوَن منٛز، اصلی۔ پننٮ۪ن پَلوَن۔ وۄنۍ اگر کٲنٛسہِ طواف احرام لٲگِتھ چھُ، پرواے چھُنہٕ کینٛہہ حظ۔ ضروٗری چھُنہٕ اَمہِ طواف خٲطرٕ ضروٗری چھُنہٕ احرام کینٛہہ حظ۔ وٕچھ حظ، کانٛہہ اِنسان چھُ، أمۍ کوٚر رمی جمار کوٚرُن، مَس کوسُن، أمِس آو نہٕ موقعہٕ، دوٚپُن، وۄنۍ چھُ احرام حالا موٚکُر گوٚمتُے، وَلہٕ وۄنۍ گژھٕ بہٕ أتھۍ منٛزٕے حظ۔ یا یہِ چھُ پَتہٕ پَگاہ چینج کَرُن، ییٚلہِ اورٕ بہٕ گژھٕ، مےٚ ہسا گژھِ پَلو چھَلٕنۍ یا کینٛہہ گژھِ، بہٕ لاگہٕ پَلو، پَرواے چھُنہٕ کینٛہہ حظ۔ بہتریٖن گژھِ یِہوٚے پننٮ۪ن پَلوَن منٛز، تَمہِ ساتہٕ آسہِ احرام۔ أمِس چھِنہ گُنجٲیِش حظ۔ وۄنۍ چھِ آسان چپنہِ یا بوٗٹھ آسان دۄہَس منٛز، پَتہٕ چھِ آسان لٲگتھٕے۔ پَتہٕ چھِ نٮ۪ماز پَرُن، سُہ چھُ لٲگتھٕے پٔتۍ۔ تَتھ چھُنہٕ کینٛہہ پَرواے۔ وٕچھ حظ، اَسہِ یُس تصوُر چھُنہ کٔشیٖرِ منٛز حظ، کھۄر بانُک حظ، ییٚتہِ چھِ وَتھ آسان مٔکٕر حظ۔ أسۍ چھِ پَتہٕ یِہوٚے ذہن ہٮ۪تھ نہ عربَس منٛز وٕچھان حظ۔ تَتہِ وٕچھِو تُہۍ خانہ کعبَس منٛز طواف کَران کَران کھۄر بان لٲگِتھ حظ۔ أسۍ چھِ دَپان، ہے وٕچھ یہِ کیُتھ بے ادب چھُ۔ کیٛازِ؟ اَسہِ چھُ پَنُن ذہن آسان۔ کیٛازِ سٲنۍ کھۄر بان چھِ آسان مٔکٕر۔ تَتہِ چھُنہٕ تصوُر۔ تَتہِ چھُنہٕ تصوُر۔ اصلی چھِ مُسلمانَس بوٗٹَس چپلہِ منٛزٕے نٮ۪ماز۔ وۄنۍ کیٛازِ چھِ أسۍ پَران؟ أسۍ کیٛازِ چھِنہٕ پَران بوٗٹَس منٛز؟ کیٛازِ؟ اَسہِ چھِ کارپٮ۪ٹ لٲگِتھ حظ۔ بیٚیہِ سٲنۍ صاف وَتھ چھےٚ صاف۔ نَتہٕ چھِ مُسلمانَس جٲیِز، یہِ ہیٚکہِ پنٛنِس بوٗٹَس چپلہِ منٛز نٮ۪ماز۔ عربَس منٛز چھُنہٕ اَمیُک تصوُر۔ نہ چھِ ہوٗنٕے کُنہِ ییٚتہِ، نہ چھِ اِنسانٕے کران وَتَن پٮ۪ٹھ۔ وۄنۍ چھُ زیارت تہِ، مطلب، مدیٖنہ چھُ گژھُن۔ اہن حظ، آ، کٲنٛسہِ ما چھُ وضوٗ کرُن حظ؟ یہِ چھُ دوٗرِ روزان، یہِ ترٛٲیِن یَلہٕ۔ ہاں؟ اگر کٲنٛسہِ وضوٗ آسہِ کرُن، 5-6 مِنٹ دِمو أسۍ، تَمہِ پَتہٕ لاگو أسۍ نٮ۪ماز اِنشاء اللہ۔ 10 مِنٹہِ پٮ۪ٹھ بَجہِ۔